بسا اوقات چھُکھ یِم کورِ سانہِ ہمشیرٕ، أمۍ سٕنٛز کٲم گٔے رَنُن۔ تُہۍ آسِو وَنان، أسۍ گٔے نٮ۪مٲزۍ۔ یہِ چھُنہٕ شوٗبٲنی اَتھ عبادتس۔ برابر یِتھ پٲٹھۍ پانہٕ آسکھ نیران، تِتھَے پٲٹھۍ چھِ پانَس سۭتۍ پنٕنۍ خاندارِنۍ تہِ کَڑان۔ تِکیٛازِ یِژھ عبادت أمِس چھِ، تِژھٕے چھےٚ تۄہہِ تہِ۔ بلکہِ کوٗشِش ٲسۍزیو کران کہِ یِمن یِم رننٕکۍ معاملات تۄہہِ چھِنہ سٲرٕے 100% یِمنٕے پٮ۪ٹھ ترٛٲومٕژ، نہ، مدد ٲسۍزیو یِمن کران۔ یِہُنٛد برابر بار ٲسۍزیو پانس پٮ۪ٹھ تہِ ہٮ۪وان۔ تِکیٛازِ تُہۍ چھِو نا عبادت کرنہِ درٛامٕتۍ، یِم تہِ چھِ عبادت کرنہِ درٛامٕتۍ۔ عرفات کہِ دۄہ گٔے روزٕ تھاونہِ اَسہِ۔ نہ، اَسہِ آیہِ حٲجن، بہٕ کَتہِ چھُس حٲج آسان؟ حٲجن نہٕ کینٛہہ، حٲجن چھُنہٕ سنت۔ حٲج گژھِ، أمِس چھُ کھیوٚن چیوٚن اَصٕل پٲٹھۍ۔ بیٚیہِ کھیٚزیو، کٲشرٮ۪ن چھِ اَڑٮ۪ن پریشٲنی، تۄہہِ وۄنۍ چھےٚ وۄنۍ نہٕ کینٛہہ، برونٛٹھ ٲس۔ یِم چھِ آسان یورٕ تہِ سُہ مرژٕوانٛگن ژیوٚٹ نیوٗمُت، پَتہٕ آسان تِم رُوانٛگن ہَچہِ، وانٛگن ہَچہِ۔ یہِ وانٛگن ہَچہِ پانٛگن ہَچہِ نیٖزیو نہٕ تور کینٛہہ۔ اَصٕل پٲٹھۍ کیٛاہ کھیٚزیو، تَتہِ چھُ ماشاء اللہ تازٕ کۄکَر میلان۔ بیٚیہِ کھیٛاونٲوزیون اہل و عیال تہِ۔ ییٚلہِ رۄپیَس 3 لَچھ، 4 لَچھ خرٕچ کٔرۍ، پَتہٕ زَن گٔے 10 ساس زیادٕ علاوٕ۔ پَتہٕ کیٛاہ وَنان؟ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ ہمشیر چھےٚ، بچی چھےٚ یا برادران بزرگان چھِ، یِمن ہسا چھُ أکِس عظیٖم عبادتس پٮ۪ٹھ روانہٕ گژھُن۔ یعنی یِم چھِ تِمو لچھِ بدیو لوٗکو منٛزٕ تِم افراد، یعنی یِم تُہۍ ییٚتٮ۪ن جمع چھِو۔ یِم لچھِ بٔدۍ لُکھ ییٚمہِ ؤریہِ اللہ تعالیٰ ہن پانہٕ ژٲرمٕتۍ چھِ۔ انسانس ٲسِن رۄپے، وۄتھُن، بِہُن، لیکن اللہ تعالیٰ ییٚمہِ سٕے ناد دی، رۄب ییٚمہِ سٕے توفیق عطا فرمایہِ، سُے ہیٚکہِ وٲتِتھ۔ بسا اوقات چھِنہٕ انسانس وسٲیِل آسان، اللہ تعالیٰ چھُ تٔمِس وسٲیِل پٲدٕ کران۔ اسلیے گۄڈٕنیتھ پننٮ۪ن بچین تہِ، پننٮ۪ن ہمشیرن، تۄہہِ باین تہٕ بزرگن، یِم ییٚمہِ ؤریہِ امہِ عظیٖم شہرُک رُخ کرن وٲلۍ چھِ، پرٛٮ۪تھ لمحس پٮ۪ٹھ ؤنۍزیو الحمدللہ۔ واریاہ آسان اسہِ منٛز تِم، یِمو ؤری وادن آسہِ جستجو کٔرمٕژ، مگر یہِ طمع مکمل گژھنہٕ برونٛٹھٕے ما آسن تِم ییٚمہِ دُنیا تہِ درٛامٕتۍ۔ پٔرِو الحمدللہ کہِ رۄبن یژھو تۄہہِ اور اللہ تعالیٰ یژھنو مکمل ییٚمہِ کامہِ خٲطرٕ، ییٚمہِ مقصد خٲطرٕ تۄہہِ روانہٕ گژھن وٲلۍ چھِو۔ تِکیٛازِ گۄڈٕ تھٲیزیو ذہنس اندر تۄہہِ گژھُن کوٚت چھُو۔ تِکیٛازِ یوٚتَتھ تام یہِ تقدس سانٮ۪ن دِلن اندر پٲدٕ گژھِ، مسٲیِل ہیٚکِو تۄہہِ مُمکِن وَتہِ تہِ معلوٗم کٔرِتھ۔ ییٚتہِ تہِ کرو أسۍ ذِکِر۔ لیکن اصل چیٖز یُس مےٚ مقصد ییٚتٮ۪ن چھُ کہِ تُہنٛدٮ۪ن دِلن اندر گٔژھ امہِ عبادتٕچ عظمت اُجاگر گژھٕنۍ۔ تۄہہِ چھُو تتھ شہرس اندر گژھُن یتھ شہرس اندر پیغمبرن ہُنٛد ورود چھُ اوسمُت، ییٚتہِ حضرت ابراہیم علیہ الصلوۃ والسلام اوس۔ تۄہہِ چھُو تتھ شہرس اندر گژھُن ییٚتہِ رۄب سٕنٛدِ اذنہٕ ولادت گٔیہِ محمد رسول اللہ۔ تۄہہِ چھُو تتھ مُلکس کُن گژھُن یتھ منٛز قرآن مجید اوس نٲزِل گژھان۔ تۄہہِ چھُو تتھ شہرس کُن گژھُن ییٚتہِ پوٗرٕ نبوتٕچ زندگی گُزٲرمٕژ چھےٚ محمد رسول اللہ۔ تۄہہِ چھُو تتھ شہرس اندر گژھُن ییٚمیُک نوٗر، وحیُک نوٗر، کِتابہِ ہُنٛد نوٗر، سنتُک نوٗر وٕنکٮ۪ن دُنہِکِس چپس چپس پٮ۪ٹھ پھٔہلِتھ چھُ۔ الحمدللہ۔ شُکر کٔرۍزیو پرٛٮ۪تھ لمحس پٮ۪ٹھ۔ أسۍ چھِ تِمو لوٗکو منٛز، لچھِ بدیو لوٗکو منٛز کٔشیٖرِ پٮ۪ٹھ گژھن وٲلۍ۔ رۄبہٕ ژےٚ تہِ یژھُتھ اَسہِ تَمہِ مُقدس شہرٕچ زیارت۔ الحمدللہ۔ میون دعا تہِ چھُ یِہوٚے۔ یِمو یہِ پروگرام منعقد کوٚرمُت، تُہُنٛد یہِ محبت، تِہُنٛد دعا تہِ چھُ یِہوٚے۔ رۄبہٕ، یُس یہِ مجلس تہٕ یہِ قٲفلہٕ چٲنِس گرس کُن روانہٕ گژھن وول چھُ، ییٚمہِ مقصد خٲطرٕ یِم درٛامٕتۍ چھِ، پروردگار، سُہ مقصد تہِ أنۍزٮ۪کھ بجا۔ پروردگار، یِہٕنٛز وقت اور سفرُک پرٛٮ۪تھ کانٛہہ مرحلہٕ کٔرۍزِ آسان۔ عبادت کٔمِس تگہِ کِتھ پٲٹھۍ کرٕنۍ، مگر زٕ چیٖز گژھن لٲزِم آسٕنۍ عبادتس منٛز۔ اکھ گوٚو کہِ بہٕ ییٚمہِ ساتہٕ نیرٕ یہِ عبادت، بلکہِ ییٚمہِ ساتہٕ مےٚ نیتھٕے کٔر عبادتٕچ، ییٚمہِ ساتہٕ فارم بوٚرُتھ، تتی پٮ۪ٹھ گژھِ آسُن، پروردگار، مےٚ چھُنہٕ کائنات کٮ۪ن لوٗکن یہِ حج ہاوُن کینٛہہ۔ مےٚ چھُنہٕ مقصد کہِ لوٗکھ ونن حٲج صٲب آو یا حٲج صٲب درٛاو۔ مےٚ چھُ بُنیٲدی مقصد کہِ مےٚ چھُ 1400 ؤری برونٛٹھ بشارت دِژمٕژ محمد رسول اللہ۔ فرماوان، من حج للہ، یُس ہسا حج کرِ، حجُک ارادٕ کرِ، کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ۔ یہِ نۄقطہٕ گژھِ تُہنٛدِس دِلس اندر پیوستہٕ گژھُن۔ للہ۔ اسے یہِ جدوجہد، یہِ رۄپے خرچاوٕنۍ، وقت گُزارُن، سفر کرُن، یہِ کٔمۍ سٕنٛدِ خٲطرٕ گژھِ آسُن؟ اللہ۔ تیٚلہِ گژھن نہٕ سانٮ۪ن گرن اندر واو مال آسنہِ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ کران چھِ، تۄہہِ سمجھان، ڈیڈِ لاگان۔ یہِ چھُ اتھ عبادتس زبردست نُمٲیش کرناوان۔ یعنی مےٚ چھُ آمُت وننہٕ للہ، ییٚلہِ ژٕ یتھ سفرس منٛز نیرکھ، کٔمۍ سٕنٛدِ خٲطرٕ نیرکھ؟ فرمو محمد رسول اللہ، فلم یرفث ولم یفسق، اور اتھ سفرس دوران روٗد گۄنہو نِش پاک، جنگ و جدال نِش پاک، پننِس نفسس پٮ۪ٹھ کوٚرُن کنٹرول، مشکلاتن ہُنٛد کوٚرُن سامنہٕ۔ امہِ کھۄتہٕ کیٛاہ آسہِ أمِس انعام؟ بیان کوٚر محمد رسول اللہ، فرجع کیوم ولدتہ امہ۔ أمِس اَنیو رۄب پننِس شہرس کُن واپس اَتھِ، مگر تِتھے پٲٹھۍ یِتھ پٲٹھۍ ماجہِ اوس زامُت، بے گۄناہ۔ پروردگارا، سانٮ۪ن گۄنہن کٔرۍ زِ مغفرت۔ یۄس لۄکٕٹ مۄکٕٹ یہِ حٲجِن ہٕنٛز جماعت چھِ، پروردگار، یِہُنٛد سفر تہِ کٔرۍ زِ آسان۔ اسے گۄڈٕنیُک شرط چھُ، عبادت گژھِ کٔمۍ سٕنٛدِ خٲطرٕ آسٕنۍ؟ للہ۔ یہِ نہٕ نُمٲیش کٔرِو، کتھ چھَنہٕ ضروٗرت، کٕہٕنۍ ضروٗرت چھَنہٕ۔ کٲفی چھُ سانہِ خٲطرٕ اگر رۄب یہِ سفر اَسہِ آسان کرِ۔ اور بیٚیہِ یُس اَسہِ یہِ گۄنہن مغفرت کرناوُن چھُ، یہِ مقصدس اندر گژھو أسۍ کامیاب۔ للہ۔ دوٚیِم چیٖز چھُ عبادت کہِ قبوٗلیت خٲطرٕ، یہِ عبادت ہسا گٔژھ تِتھے پٲٹھۍ انجام گژھٕنۍ۔ امہِ کِس پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ گٔژھ یہِ کتھ زیرِ نظر روزٕنۍ۔ پرٛٮ۪تھ کانٛہہ قدم تُلہٕ ہا، پرٛٮ۪تھ کانٛہہ کٲم کرٕ ہا تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھنٲومٕتۍ چھِ محمد رسول اللہ۔ بس۔ گوٚو عبادت کٔمۍ سٕنٛدِ خٲطرٕ؟ طریٖقہ کار کیٛاہ؟ محمد رسول۔ بلکہِ یِہوٚے چھُ کلمہ توحید۔ یُس یہِ کلمہ چھُ نا، کلمہ طیبہ پران، اور أتھۍ پٮ۪ٹھ چھِ اسلامٕچ بُنیاد آمٕژ ترٛاونہٕ۔ سُہ کیٛاہ چھُ؟ لا الہ الا اللہ محمد رسول۔ یہِ کلمہ چھُ یِہوٚے۔ کائناتس اندر کٔمِس کرو عبادت؟ اللہ۔ یہِ گوٚو لا الہ الا اللہ۔ یہِ عبادت کرو کِتھ پٲٹھۍ؟ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھنٲے أسۍ محمد رسول اللہ۔ یہِ گوٚو محمد رسول اللہ۔ اس لیے اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ نیٖرِو تُہۍ انشاءاللہ دعایہِ سفر کٔرِتھ۔ واریاہ چیٖز یِم دعا تِم چھِنہٕ روزان تۄہہِ ییٚتٮ۪ن پرنہٕ سۭتۍ یاد کینٛہہ۔ گرِ بِہِتھ چھُ وِرد کرُن۔ تلبیہ أسۍ پرو اکہِ لٹہِ دۄیہِ لٹہِ، مُمکِن یہِ گژھِ نہٕ یاد، اتھ چھِ گرِ محنت کرٕنۍ بچس نِش برٛونٛہہ۔ آز چھُ سوشل میڈیا، اگر تکبیٖر سانہِ ماجہِ بچی یاد چھُ، الحمدللہ 10 15 لٹہِ بوزِ، گژھٮ۪س یاد انشاءاللہ۔ حجٕکۍ واریاہ مراحل چھِ، یِمن تۄہہِ وُنہِ تہِ کینٛہہ دۄہ چھِو، تِم کٔرِو وِرد گرس اندر انشاءاللہ۔ اسے تۄہہِ ییٚمہِ ساتہٕ عموٗماً چھِ حٲج گژھان وۄنۍ گۄڈٕ مدیٖنہ، عموٗماً، و الا سابقاً ٲسۍ گۄڈٕ گژھان مکہ مکرمہ، ادٕ ٲسۍ گژھان مدیٖنہ۔ لیکن اصل مقصد چھُ بُنیٲدی تُہُنٛد حج۔ انشاءاللہ أسۍ کرو یتھ مجلسہِ اندر ییٚمِس تہِ کانٛہہ سوال آسہِ، یُس تہِ نۄقطہٕ أسۍ ذِکِر کرو نا، تٔتھۍ نۄقطس پٮ۪ٹھ آسہِ سوال، أتی کٔرۍزیو، کیٛاہ پتہٕ گژھیو مُمکِن مٔشِتھ۔ یتھ مرحلس پٮ۪ٹھ أسۍ واتو، سوال کٔرۍزیو تُہۍ۔ اس لیے تۄہہِ یُس یہِ بُنیٲدی حج تمتع چھُ اکثر کٲشِر کران۔ حج تمتع معنی گوٚو کہِ اَسہِ چھُ عمرہ تہِ کرُن اور حج بیت اللہ تہِ کرُن۔ اور اتھ حجس تہٕ عمرہس درمیان چھُ اَسہِ احرام والُن۔ اگر حج تہٕ عمرہ اِکوٹے کرِ، احرام والہِ نہٕ، سُہ گوٚو حج قران۔ اگر خٲلی حجی یوت کرِ، عمرہ کرِ نہٕ، سُہ گوٚو حج افراد۔ مگر چوٗنٛکہِ أسۍ چھِ اکثر کُس حج کران؟ حج تمتع، اس لیے پکو أتھۍ مسلس پٮ۪ٹھ أسۍ۔ اور غٲلب گُمان یوٚتام مےٚ چھُ باسان اکثر حٲج، چاہے وۄنۍ گرِ پٮ۪ٹھ نیٖرتن یا عموٗماً تۄہہِ چھُو عمرہ کرنہٕ خٲطرٕ نیرُن مدیٖنہ پٮ۪ٹھ۔ زیارت مدیٖنُک تذکرٕ کرو أسۍ لاسٹس پٮ۪ٹھ، لیکن أسۍ وٕچھو تۄہہِ کِتھ پٲٹھۍ چھُ اصل عمرہ کرُن۔ پریکٹیکل ونو بہٕ کہِ ییٚمہِ ساتہٕ تُہۍ مدیٖنہ طیبہ وٲتِو، تتہِ میلہِ تۄہہِ ہوٹلس منٛز جاے۔ 5 دۄہن یا 8 دۄہن یُس وقوٗف تتہِ کرُن آسہِ، امہِ پتہٕ چھُ 24 گٲنٛٹہٕ برونٛٹھ یا 2 دۄہ 3 دۄہ برونٛٹھ اعلان نیران یتھ بلڈنگ اندر، یہِ چھُ پریکٹیکل کتھ، تۄہہِ آو سمجھ؟ یِم یتھ بلڈنگ اندر روزان چھِ، یِم ٲسۍ فلٲنۍ تٲریٖخ آمٕتۍ۔ وۄنۍ ہسا چھُ یِمن مدیٖنہ پٮ۪ٹھ مکہ مکرمہ فلٲنۍ تٲریٖخ اور فلٲنۍ وقتس نیرُن۔ گوٚو لٔجی ژےٚ خبر کیٛاہ، مےٚ کُس وقت؟ مثال، بٹوار دۄہ عشاء پٔرِتھ یا فجر پتہٕ، وقت چھُ آسان لیکھِتھ۔ تۄہہِ آسہِ آسان ہوٹلس نیٚبرٕ کنہِ گٲڑۍ اور امہِ پتہٕ گٔژھِو وقتس پٮ۪ٹھ سوار تُہۍ۔ یہِ نہٕ کٲنٛسہِ ہٕنٛدِ تکلیٖفُک باعث بٔنِو اَتہِ۔ أسۍ چھِ واریاہ وقتس پٮ۪ٹھ آسہِ گٲڑۍ تہِ، لُکہٕ 100 چھِ ہوٹلس منٛز یا 200 حٲج، 199 چھِ حٲضِر، اکھ چھُ غٲر حٲضِر۔ کتہِ اوس؟ یہِ اوس بازر گوٚمُت۔ امہِ پتہٕ چھُ یہِ نظام ونان، أمِس أکِس حٲج سٕنٛدِ خٲطرٕ رُکِو سا۔ اور رُکُن تہِ چھُ۔ 199 ہٕنٛدِ خٲطرٕ بنیو یہِ امتحانُک موقعہٕ۔ تہِ کٔرۍزیو نہٕ کینٛہہ۔ ڈسپلن ہیٚچھِو۔ کیٛاہ سمجھان؟ أسۍ کیٛازِ بنو تکلیٖفُک باعث؟ اعلان درٛاو، أسۍ واتو 10 منٹ برونٛٹھٕے۔ اور ییٚمہِ ساتہٕ تُہۍ ہوٹلس اندر گاڑِ کھٔسِو، امہِ پتہٕ کٔرِو تُہۍ یہِ سفر کوکُن؟ مکہ مکرمہ کُن۔ عموٗماً نِنو تُہۍ، تی چھا صحیح؟ گۄڈٕ نِن تُہۍ مدیٖنہ اور امہِ پتہٕ چھُ مکہ مکرمہ۔ أسۍ کرو یِتھے پٲٹھۍ سٹارٹ۔ زٕ چیٖز چھِ آسان، اکھ گوٚو احرام۔ احرام کتھ چھِ ونان؟ یہِ چھِ گنٛڈان، مگر یہِ کتھ چھِ غلط، اسے کڑو یہِ ذہنہٕ منٛز۔ احرام چھُ اکھ، یا یُس أسۍ گنٛڈان چھِ، یہِ چھُ لباس احرام، یہِ چھُنہٕ احرام۔ سمجھ آیا کتھ؟ احرام معنی گوٚو ییٚلہِ ژےٚ یہِ لباس لوگُتھ، نیت کٔرٕتھ، امہِ پتہٕ چھے ژےٚ واریاہ پابندی لاگو گژھان۔ یہِ پابندی لاگنُک پیٖرڈ، اتھ چھِ ونان احرام۔ یُس أسۍ لاگان چھِ، اتھ چھِ ونان لباس احرام۔ یہِ فرق چھِ۔ احرام یُس چھُ، یِم پابندی گژھن تۄہہِ میٖقات پٮ۪ٹھ شروٗع۔ اور میٖقات یُس چھُ، سُہ چھُ تُہنٛدِ خٲطرٕ متعین شرعاً۔ ییٚمہِ ساتہٕ تُہۍ مدیٖنہ طیبہ نیٖرِو، تۄہہِ چھُ مقامِ ذوالحلیفہ۔ مقامِ ذوالحلیفہ۔ مقامِ ذوالحلیفہ چھُ ساروی کھۄتہٕ نزدیٖک مدیٖنس۔ یِم مدیٖنٕکۍ چھِ یا یِم مدیٖنہٕ نیٚبٕرۍ اَپٲرۍ پکان چھِ۔ اور یہِ چھُ مسجد نبوی پٮ۪ٹھ خٲلی 20 پٮ۪ٹھ 25 کِلوٗمیٖٹر دوٗر۔ اَمیُک معنی گوٚو، 15 مِنٹہِ، 20 مِنٹہِ پتہٕ ٲسِو تُہۍ میٖقات وٲتمٕتۍ۔ اس لیے اتھ منٛز چھو تۄہہِ مشقت اکہِ حساب کم۔ وۄنۍ چھُ مسلہٕ، کانٛہہ شخص چھُ ونان کہِ بہٕ ہسا تھاوٕ ہوٹلسٕے منٛز احرام لٲگِتھ۔ وٕچھِو، اوے کٔر مےٚ فرق، احرام گوٚو اکھ، لباس احرام چھُ بیٛاکھ۔ سنت چھُ، ییٚمہِ ساتہٕ احرام یعنی لباس احرام لاگہِ، سرٛان کرِ، سنت چھُ۔ لیکن بسا اوقات چھُ انسان بیمار، یا موسم چھُ، مےٚ گوٚژھ نہٕ بُخار کھسُن، یا کُنہِ عذرٕ کِس حالتس اندر چھنہٕ أمِس پوزیشن بہٕ کرٕ سرٛان۔ یہِ نہٕ کانٛہہ مجبوٗر کٔرِوُن، یہِ نہٕ مجبوٗر گٔژھِو۔ اگر آرام سان ہیٚکِو غسل کٔرِتھ، صفٲیی کٔرِتھ، بہتر چھُ، لیکن واجباتو منٛز چھُنہٕ یہِ۔ انسان ہیٚکہِ لباس احرام عام حالاتن منٛز تہِ لٲگِتھ، امہِ خٲطرٕ گٔژھِو نہٕ مجبوٗر۔ اس لیے اگر تُہۍ احرامس تہٕ لباس احرامس فرق کٔرِو، تُہۍ ہیٚکِو ہوٹلس اندر سرٛان تہِ کٔرِتھ، صفٲیی کٔرِتھ، ممکن لباس احرام تہِ لٲگِتھ۔ تِکیٛازِ احرام کیٛاہ گوٚو؟ پابندی۔ گوٚو احرام لوگوُ تۄہہِ ہوٹلسٕے اندر، پرواے چھُنہٕ کینٛہہ۔ یا اگر تۄہہِ مقامِ ذوالحلیفہس پٮ۪ٹھ، تتہِ چھُ واریاہ وسیع مسجد، بیٚیہِ چھُ تۄہہِ باتھ روٗمن ہُنٛد، واش روٗمن ہُنٛد سسٹم واریاہ وسیع۔ اگر ییٚتہِ ممکن 60، 70 ؤری برونٛٹھ کانٛہہ حٲج صٲب تۄہہِ کُنہِ جایہِ میلیو، اگر تٔمۍ تَمہِ ساتہٕ حج آسہِ نا کوٚرمُت، تَمہِ ساتہٕ اوس پٮ۪وان 2 ریالن أکِس ریالہِ آب ہیوٚن مۄل، اَدٕ ٲسۍ کران وضوٗ۔ آز چھِ آبٕچ فراوٲنی، جاے تہِ الحمدللہ، پریشان گٔژھۍزیو نہٕ کینٛہہ۔ چاہے تُہۍ غسل کتہِ کٔرِو، ہوٹلس اندر، نتہٕ اگر مقامِ ذوالحلیفہسٕے پٮ۪ٹھ وٲتِو، تٔتی کٔرِو، دۄنوَے چیٖز چھِ صحیح۔ اگر تُہۍ لباس احرام ہوٹلس اندرٕے تھٲیِو لٲگِتھ، پرواے چھُنہٕ کینٛہہ۔ دٔپِو نسا، أسۍ گژھو عام پلون اندر، أسۍ کتٮ۪ن لاگو احرام؟ مقامِ ذوالحلیفہ، سُہ تہِ چھُ صحیح۔ لیکن یِم احرام چھِ پابندی کتہِ پٮ۪ٹھ گژھان لاگو؟ ذوالحلیفہ پٮ۪ٹھ۔ یہِ گوٚوا واضح؟ احرامُک مسلہٕ چھُ اَسہِ پننٮ۪ن بچن ہُنٛد خاص کر آسان، کہِ اگر سٲنۍ کانٛہہ ہمشیرٕ، سٲنۍ کانٛہہ بچی عذرٕ کِس حالتس اندر آسہِ، چاہے ییٚتہِ پٮ۪ٹھ گژھِ یا مدینہ پٮ۪ٹھ، گژھُن کوٚت چھُ؟ مکہ مکرمہ۔ عذرٕ کِس حالتس اندر کیٛاہ کرِ؟ اکھ چویِس چھےٚ کہِ یتھ علماہو اجازت دیُتمُت چھُ، یہِ کرِ مثال ٹیبلِٹ استعمال یا انجیکشن چھُ تتہِ میلان، تاکہِ پیٖریڈس رُکن امہِ سۭتۍ۔ یہِ چھُ جواز، مگر بہٕ ونو تۄہہِ پریکٹیکل، یہِ اَسہِ وُچھمُت تتہِ چھُ۔ عموٗماً ییٚتہِ چھُ وٕنکیٚن کٔژ ڈگری گرم؟ 25، تُہۍ وٲتِو 45 منٛز۔ تۄہہِ چھا سمجھ یِوان؟ یعنی یہِ کۭژاہ چینج؟ اور یُس تتہِ زٔمیٖن چھےٚ، سۄ چھےٚ واریاہ سخت۔ ترٛیٚیِم چیٖز، سفرس اندر چھُ ذہن تہِ آسان، بہرحال، یہِ گرِ آرام سُہ ما چھُ سفرس منٛز؟ اوے ٲسۍ بیان کران محمد رسول اللہ، فرمان ٲسۍ کہِ یُس یہِ سفر چھُ، قطعة من العذاب، چھُ عذابُک اکھ حصہٕ اکھ۔ یِم تجربات چھِ ونان، اکثر چھِ یہِ میڈِسن یا کانٛہہ دوا کِس صوٗرتس اندر، ٹیبلِٹ کِس صوٗرتس اندر، انجیکشن کِس صوٗرت، یہِ چھُ تتہِ فیل گژھان عموٗماً۔ اور بیٚیہِ چھِ اتھ منٛز اگر تٔمِس پنُن پیٖریڈ 2 دۄہ، 4 دۄہ آسان، یہِ چھُ پتہٕ 10 دۄہ تہِ ہٮ۪کان گٔژھِتھ۔ أمِس چھُنہٕ کٕہٕنۍ فٲیدٕ عموٗماً میلان امہِ دوہُک۔ تمہِ کھۄتہٕ چھُ بہتر یہِ نظام کٔمۍ چھُ ییٚتہِ بنوومُت؟ اللہ چھُنہ؟ اللہ تعالیٰ چھُ علام الغیوب، تٔمِس چھَنہ پَے یِم مسلہٕ یِن درپیش۔ شریعتن اندر چھا، شریعتن چھا یِم مسلہٕ حل تہِ تھٲومٕتۍ کٔرِتھ کِنہٕ نہ؟ انسان، میانہِ بچی، ہمشیرس چھنہٕ کٕہٕنۍ ضروٗرت سُہ ترٛایہِ زورٕ پنُن پان مُشکِلاتن اندر، بلکہِ یِتھے پٲٹھۍ پٔکِن۔ یِمن حالاتن اندر اگر أمِس صحت ونہِ، حالات ونس سرٛان کرُن، کرِ، کرِ نہٕ تہِ پرواے چھُنہٕ۔ الا ییٚمہِ ساتہٕ یہِ مقامِ ذوالحلیفس پٮ۪ٹھ واتہِ، چاہے مرد حضرات یا کٲنٛسہِ احرام ہوٹلس منٛز گوٚنٛڈا کِنہٕ اتٮ۪ن گنٛڈِ، ہِشی کتھا چھِ۔ الا احرام، عموٗماً چھِ ییٚلہِ احرام گنٛڈان چھِ، واریاہ چھِ دَپان، احرام چھِ 2 رکٲژ۔ احرامس چھَنہٕ 2 رکٲژ کینٛہہ۔ نہ، احرامس چھَنہٕ کانٛہہ نٮ۪ماز۔ الا اگر تۄہہِ اَمہِ ساتہٕ غسل کوٚروٕ، وضوٗ کوٚروٕ، احرام لوگوٕ، دَپہِ ہا، بہٕ حظ پَرٕ تحیۃ الوضوٗ۔ ٹھیٖک چھُ، تیٚلہِ چھُنہٕ پَرواے کینٛہہ۔ گوٚو، اَتھ نٮ۪مازِ چھُ وۄنۍ سبب، یُس شرعن ثٲبِت چھُ۔ نتہٕ ؤنِو کہِ وۄنۍ حظ چھِ پیشن نٮ۪ماز تیار یا عشاء نٮ۪ماز، وۄنۍ حظ پَرو نٮ۪ماز تہِ ییٚتی، پَرواے چھُنہٕ کینٛہہ۔ گوٚو، اتھ گژھِ بدل ثٲبت وجہ آسُن۔ احرامس چھنہٕ پننہِ نٮ۪ماز۔ اگر عام حالات چھِ، وضوٗ کوٚر، تحیۃ الوضوٗ پرِ، مسجد شریفس اندر اژِ، اگر یژھِ تہٕ سرٛان کٔرِتھ احرام لٲگِتھ کھسہِ سیوٚد گاڑِ۔ وۄنۍ چھُ یہِ أمِس نیت کرٕنۍ، چھَس نا کرٕنۍ؟ یۄس ہمشیرٕ عذرٕ کِس حالتس اندر، تٔمِس تہِ چھِ نیت کرٕنۍ۔ سانٮ۪ن ہمشیرن بچین چھُنہٕ خاص لباس احرام، یِم گژھن سادٕ لباسس اندر، یِمن چھُ عموماً پرٛٮ۪تھ کانٛہہ لباس چھُ یِمن احرام۔ یتھ لباسس، مہذب لباس، ساتر لباس، باحشمت لباس، پردٕ وول لباس، تہٕ یِم ہٮ۪کن کُنہِ تہِ لباسس اندر نیت احرام کٔرِتھ۔ اصل چیٖز چھُ محمد رسول اللہ۔ تِمو چھِ نیت کٔرمٕژ ییٚمہِ ساتہٕ تِم سوارِ پٮ۪ٹھ کھٔتمٕتۍ چھِ۔ تۄہہِ آیا کتھ سمجھن؟ اتھ سوارِ ہُنٛد بدل چھُ وٕنکٮ۪ن أسۍ چھِ گاڑِ کھسان۔ گوٚو یہِ سرٛان کوٚروٕ تۄہہِ یا احرام لوگوٕ، نٮ۪ماز پٔروٕ، نٮ۪مازِ تہِ ووٚن مےٚ کیٛاہ احکام چھِ، امہِ پتہٕ کوٚت کھٔسِو تُہۍ؟ گٲڑۍ ییٚمہِ ساتہٕ، اکھ گوٚو گاڑِ منٛز کھسُن، بیٛاکھ گوٚو ییٚمہِ ساتہٕ گٲڑۍ پکنہِ لگہِ۔ بس یہِ چھُ ایسا یہِ نیتُک مقام اصل۔ اللهم لبيك عمرة متمتعا۔ وۄنۍ زن آسہِ نہٕ کٲنٛسہِ عبارت یاد، سُہ زن ونہِ کٲشِر پٲٹھۍ، پروردگار، بہٕ چھُسے عمرٕچ اور حج تمتعٕچ نیت کران۔ انشاءاللہ یہِ تہِ چھُ صحیح۔ گوٚو یہِ نیت ییٚمہِ ساتہٕ کٔر، یہِ کتہِ چھِ بہتر کرٕنۍ؟ گاڑِ منٛز کھٔسِتھ، مگر کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ گٲڑۍ حرکت کرِ، بہتر چھُ، ساروی کھۄتہٕ بہتر چیٖز چھُ یِہوٚے۔ اتٮ۪ن چھِ وۄنۍ أمِس امہِ نیت کرنہٕ سۭتۍ ہسا یہِ احرام چہِ پابندی شروع گژھان۔ یہِ ہیٚکہِ نہٕ نم تُلِتھ کینٛہہ۔ مثال، یہِ تُہۍ پٔرۍزیو وۄنۍ تفصیٖل۔ وۄنۍ زن کٲنٛسہِ ووٚتھ زن نم، یہِ چھُ الوند، تۄہہِ چھا سمجھ یِوان کٲشُر چھُس بہٕ صحیح؟ تی چھُو تُہۍ تہِ یپٲرۍ ونان۔ یہِ چھُ لٹکِتھ یہِ نم۔ یہِ کرِ أمِس پریشان۔ أمِس چھُ، کٲشُر چھُ آسان زیادٕ پہن، أمِس چھَنہٕ آسان گۄڈٕ دیٖنٕچ زیادٕ خبر کینٛہہ، مگر مداخلت چھُ کران زیادٕ یہِ، یُس مےٚ تجرُبہٕ چھُ۔ ہے، یہِ نہٕ اتھ نمس کینٛہہ گژھی، برابر کھسی دم، یورٕ گژھِ یہِ چھُ قۄربان کرُن۔ یہِ چھُ پریشان گژھان، اکھ چھِ مےٚ رۄپیس 400 خرچاوٕنۍ، بیٚیہِ چھِ یہِ پریشٲنی برابر یوٚتام بہٕ احرام کھولہٕ۔ حالانکہ اگر یہِ لٹکِتھ نم چھُنہ الوند، یہِ ہٮ۪کون تھوٚد تُلِتھ، ژٕ ما چھَکھ زورٕ تُلان؟ گوٚو اکھ پریشٲنی چھِ لٲحق، انشاءاللہ اتھ چھُنہٕ کٕہٕنۍ مسلہٕ۔ قۄربان یہِ ہسا یہِ شِکار کرُن چھُ، تَمِچ چھَنہٕ کانٛہہ ضروٗرت تہِ، نہ چھُ تَتھ موقعے وٕنکٮ۪ن میلان۔ برونٛٹھ ٲسۍ طویٖل سفر دۄہ وادن کران، تِمن ٲس ضروٗرت تَمِچ محسوٗس گژھان، الا حرمت چھِ۔ نکاحُک معاملہٕ طے کرُن حرام چھُ۔ مکہ مکرمہ کُلِس لٔنٛڈ والٕنۍ وغٲرٕ، سُہ چھُ حالت احرام یا بغیر احرام تہِ جٲیز کینٛہہ۔ وۄنۍ چھُ مقصد کہِ ییٚمہِ ساتہٕ اِنسان گاڑِ کھوٚت، اَتی پٮ۪ٹھ چھُ أمِس گژھان تلبیہ شروع۔ یہِ چھُ خاص ترانہٕ اتھ عظیٖم عبادتس۔ خاص الفاظ یِم اَسہِ بیان کٔرمٕتۍ چھِ محمد رسول اللہ۔ اگر تۄہہِ یہِ تلبیہ یاد تہِ آسیو، یاد کٔرۍزیو، تۄہہِ آو سمجھن؟ اور پتہٕ سمجھِو کیٛاہ چھُ اتھ معنی تہٕ تۄہہِ یِیو زبردست مِٹھاس اتھ پرنس۔ بلکہِ یِہوٚے چھُ توحیٖد۔ ییٚلہِ نہ أسۍ توحیٖدُک اقرار تہٕ احترام کرو، یہِ چھُ آمُت، أمِس چھُ سفید لباس لٲگِتھ، چھُس نا؟ گرِ چھُ مُمکِن یہِ آسان مُختٔلِف لباس لاگان۔ اَوَے چھِ بعض علماء لیکھان، محشر کِس مٲدانس تہٕ اتھ چھو پانہٕ ؤنۍ مماثلت۔ تمہِ ساتہٕ آسہِ نہٕ کانٛہہ کٲنٛسہِ زانان۔ تۄہہِ آو سمجھن؟ اور برابر ییٚتہِ کَمہِ مُلکٕکۍ کپٲرۍ کپٲرۍ چھِ آسان، کانٛہہ چھُنہٕ کٲنٛسہِ زانان۔ سٲری رنگ کرِ اللہ تعالیٰ جمع، یِتھے پٲٹھۍ چھُکھ عرفاتس منٛز کران۔ زبٲنۍ آسان الگ الگ، مگر جمع چھُکھ کران۔ اس لیے اللہ تعالیٰ ہن چھُ لباسٕے امی خٲطرٕ تھوٚومُت، تاکہِ یتھ مقامس پٮ۪ٹھ گژھِ نہٕ امیٖرس تہٕ غریٖبس فرق گژھٕنۍ۔ نہ۔ یہِ گژھِ کُنُے آسُن۔ لباس سُہ، تاکہِ رنگ کیٛاہ ٲسِن، مگر توتہِ لباس کُنُے۔ چھُکھا کُنہِ غریٖب مُلکس کِنہٕ أمیٖر مُلکس سۭتۍ تعلق تھاوان؟ رۄبس نِش چھَنہٕ کانٛہہ، اَتہِ چھِ سٲرسٕے برابر۔ وۄنۍ یُس یہِ تلبیہ اوسُے پرُن، امیُک فضل کرم چھُ رۄب سُنٛد کہِ پیغمبرن چھُکھ اورے ژٕ ہیٚچھنومُت صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ ییٚتہِ اکھ تفسیٖری نۄقطہٕ آیو مےٚ کہِ مُفسِریٖن چھِ لیکھان واریاہ اللہ تعالیٰ سٕنٛدۍ مقامِ حمد چھِ یِم نہٕ قرآنِ مجیٖد پران پران چھِ اَسہِ سمجھ یِوان کینٛہہ۔ تِمو منٛز چھِ واریاہ مقامِ حمد، ییٚلہِ اللہ تعالیٰ چھِ پانے ہیٚچھناوان چھُ یہِ حمد کِتھ پٲٹھۍ پرٕنۍ۔ تہِ کیٛاہ گوٚو؟ یعنی اگر اللہ تعالیٰ ونہِ میون تعریف کٔرۍزِ، کُس کرِ رۄب سٕنٛدۍ تعریف؟ ممکن پوٚرمُت لیوٚکھمُت ہیٚکہِ کٔرِتھ، عٲلِم ہیٚکہِ کٔرِتھ، اَن پَڑس کیٛاہ تَگہِ بِچٲرِس؟ یہِ چھُ رۄب سٕنٛدیو فضلو منٛز، دَپان چھُ یہِ رۄب ییٚلہِ میٛٲنۍ تعریف کَرَکھ، سُہ ٲسۍ وَنان الحمدللہ رب۔ اَتھ گژھِ وۄنۍ أمیٖرَس غریٖبَس فرق، عٲلمَس تہٕ لا علمَس گژھِ فرق؟ کٕہٕنۍ فرق۔ یِتھَے پٲٹھۍ چھُ رۄب سٕنٛدیو فضلو منٛزٕ پیغمبر کریم محمد رسول اللہ، تِمو چھُ پانہٕ ہیٚچھنومُت تلبیہ کِتھ پٲٹھۍ پَرَکھ۔ اگر اَسہِ تام تھاوہا، کُس ہیٚکہِ پٔرِتھ؟ یعنی اگر اَسی پننٮ۪ن الفاظن ہُنٛد عٲلمن تگہِ ہا تلبیہ پرُن، پٔرمٕتِس لیکھمٕتِس تگہِ ہا تلبیہ پرُن، ان پڑھ کِتھ پٲٹھۍ پرِ ہا؟ رۄب سٕنٛدیو فضلو منٛز چھُ تلبیہ چھِ پانے ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ کیٛاہ چھُ تلبیہ؟ لبیک، یا سبحان اللہ، لبیک اللہم لبیک۔ لبیک گوٚو، رۄب بہٕ چھُسے حٲضِر۔ یہِ چھُ تٔمِس رۄبس ژٕ ونان بہٕ چھُسے حٲضِر، ییٚمِس چون اکھ اکھ قدم چھُ پاے کتٮ۪ن چھُکھ۔ لبیک اللہم لبیک۔ گوٚو امیُک معنی گوٚو، علاقن منٛز کیٛاہ تہِ عقیٖدٕ اوسُے ژےٚ، کوٚت کوٚت اوسُکھ گژھان، کہِ وۄنۍ چھُکھ ژٕ تتھ تہِ وۄنۍ توبہٕ کران۔ بلکہِ یُس جٲیز چھُنہ بروسہٕ آسان اولادس پٮ۪ٹھ، گۄناہ ما چھُ یہِ؟ وۄنۍ چھُ یِوان سُہ تہِ مۄکلیومُت ژےٚ وٕنکٮ۪ن۔ اہل و عیال کتہِ مُلکس منٛز؟ رفیٖق، دوست کتہِ؟ پننِس شہرس اندر۔ امہِ سۭتۍ چھُ أکِس بندس رۄبس سۭتۍ تعلق زیادٕ مضبوٗط گژھان۔ تاکہِ یُس یہِ ظٲہری بروسہٕ تہِ آسان، یہِ چھُ وۄنۍ ختم۔ امہِ پتہٕ چھُ یہِ رۄب ونان کہِ ون لبیک اللہم لبیک، رۄب بہٕ چھُسے حٲضِر۔ اللہ، بندس کیٛاہ حیثیت چھِ رۄبس نِش؟ مگر ہیٚچھنونکھ، دوٚپُس، کیٛاہ ونکھ ژٕ؟ رۄب، بہٕ چھُسے حٲضِر، لبیک اللہم لبیک، لبیک لا شریک لک۔ گوٚو، أمِس چھُ گۄڈے کمیُک اعلان کرُن، ژٕ چھُکھ لا شریک۔ اسلیے اگر کُنہِ جایہِ ژےٚ عقیٖدٕ اوسُے شراکتُک، سُہ چھُ أتی ختم کرُن۔ ان الحمد والنعمت لک والملک لا شریک لک۔ بے شک حمد پرٛٮ۪تھ حالس منٛز، حمد پرٛٮ۪تھ کُنہِ قٕسمُک۔ زٕ چیٖز گژھن حمدس مُتعلق یاد تھاوٕنۍ۔ کٔژ؟ پرٛٮ۪تھ کُنہِ حالس اندر ہر قٕسمُک حمد۔ کٔمِس سزاوار؟ ان الحمد والنعمت۔ یہِ گژھِ واریاہ طویل مجلس، نتہٕ گوٚژھ یہِ تۄہہِ نۄقطہٕ سمجھاوُن۔ عربی پٲٹھۍ چھِ نعمت ونان أکِس نعمتس۔ امیُک جمع چھُ نعیم یا نعمات۔ مگر رۄبن چھُ ووٚنمُت نعمت، اکی نعمتُک تذکر۔ اور یہِ چھُ قرآن مجیدن واریاہن جاین کوٚرمُت، واذکروا نعمت اللہ۔ یا ایھا الناس اذکروا نعمت اللہ۔ اے لوٗکو، اہلِ ایٖمانو، رۄب سٕنٛز کیٛاہ کٔرِو یاد؟ نہ، یہِ گوٚژھ آسُن نعمژ۔ اردوس اندر چھُ اتھ ترجمہٕ تی گژھان، اللہ کی نعمتوں کو یاد کرو۔ لیکن اللہ تعالیٰ چھُ ونان کہ اللہ کی ایک نعمت کو یاد کرو۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ اس لیے ییٖتِس کالس تُہۍ سفر کٔرِو، قریب قریب مدینہ پٮ۪ٹھ لاگنو تۄہہِ مکہ مکرمہ پٮ۪ٹھ 5 پٮ۪ٹھ 7 گھنٹہٕ۔ اتھ سفرس دوران پٔرزیو کثرت سان یہِ تلبیہ، یہِ ترانے چھُ امی عبادت خٲطرٕ۔ اتھ چھُ موقع واریاہ یہِ زبردست کہِ انسان چھُ اہل عیال نِش دوٗر، قبیلہٕ نِش دوٗر، رشتہٕ نِش، بچو نِش دوٗر، اور امہِ پتہٕ چھُ أکِس سادٕ لباسس اندر ونان، رۄب، بہٕ چھُسے حٲضِر۔ انشاءاللہ، اگر تُہۍ یِہے دِلس اندر نیت، پروردگار، بہٕ چھُسے حٲضِر، کٕہٕنۍ بعیٖد چھُنہٕ، رۄب چھُ ارحم الراحمین۔ سانٮ۪ن گۄنہن تہِ کرِ مغفرت، سانٮ۪ن سوالن تہِ کرِ اجابت انشاءاللہ۔ کثرت سان پٔرزیو یہِ تلبیہ۔ ماجہِ، بیٚنہِ، ہمشیرٕ، تِم تہِ پٔرزیو۔ الا تُہۍ تھٲیزیو زبان ہلکہٕ۔ آہستہٕ آہستہٕ پٔرزیو تُہۍ۔ واریاہ چھِ وۄتھان گاڑٮ۪ن منٛز، ہے، یِمن مستوٗراتن چھُنہٕ تلبیہ پرُن۔ کیازِ چھُکھ نہٕ پرُن؟ ییٚمِس لا شریٖکس برونٛہہ کنہِ مرد چھِ، تٔمۍ چھِ تٔمۍ سٕے برونٛہہ کنہِ خاتوٗن۔ یُتُے یوت چھِکھ یِم ہیٚچھنٲومٕتۍ کہِ تُہٕنٛز آواز گژھِ ذرا پست روزٕنۍ، پست روزٕنۍ۔ پابندی چھنہٕ، کثرت سان پٔرۍزیو۔ الا اتھ دوران چھُ انسان سفرس دوران بسا اوقات گٲڑۍ رُکے، واش روٗم گژھنٕچ ضروٗرت، کٕہٕنۍ پابندی چھنہٕ۔ چاے چیٚیہِ، کٕہٕنۍ پابندی چھنہٕ۔ بسا اوقات تھوٚک انسان، آرام اوٚڑ گٲنٛٹہٕ تہِ کرِ، پرواے چھُنہٕ۔ کیازِ یہِ چھُنہٕ پابندی کینٛہہ، برابر یِمن 7 گٲنٛٹن چھُ وۄنۍ طلبی ہی پرُن، کثرت سان چھُ پرُن۔ ییٖژ انسانس سکت آسہِ، تِکیازِ ژےٚ چھُے نا بٕتھِ بیٚیہِ تہِ کامہِ کرنہِ، اگر راحت محسوٗس گٔیہِ، مےٚ پزِ آرام اوٚڑ گٲنٛٹہٕ کرُن، پرواے چھُنہٕ، دوران احرام کرِ۔ امہِ پتہٕ واتِو تُہۍ انشاءاللہ رۄبہٕ سٕنٛدِ فضلہٕ، اللہ تعالیٰ واتنٲونو صحت عافیت سان، ایمان سان، ییٚمہِ نیت تۄہہِ گژھِ پروردگار، یہِ تِم سارے کامہِ أنۍزیو یِمن انجام۔ تِکیازِ چھُ واریاہ طویل سفر۔ طویل یوت چھُنہٕ، امہِ کھۄتہٕ طویل سفر چھِ اَسہِ تہِ کٔرمٕتۍ، مگر اتھ چھُ وقت واریاہ محدوٗد، واریاہ محدوٗد۔ مےٚ چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ یہِ سورُے ترٛاوُن اور پنُن مغفرت ہٮ۪تھ یُن۔ پرٛٮ۪تھ کُنہِ موقعس پٮ۪ٹھ تھٲوزیو یاد، تہِ ٲس وٕچھان۔ بازرن منٛز نٔژزیو نہٕ زیادٕ کینٛہہ۔ وقت کٔرۍزیو نہٕ بحث و مباحثس سۭتۍ کینٛہہ۔ بسا اوقات چھکھ یِم کورِ سانہِ ہمشیرٕ، أمۍ سٕنٛز کٲم گٔے رَنُن، تُہۍ ٲسِو وٕچھان أسۍ گٔے نٮ۪مٲزۍ۔ یہِ چھُنہٕ شوٗبٲنی اَتھ عبادتس۔ برابر یِتھ پٲٹھۍ پانہٕ آسکھ نیران، تِتھَے پٲٹھۍ زَن پانَس سۭتۍ پنٕنۍ خاندارِنۍ تہِ کَڑان۔ تِکیازِ یِژھ عبادت أمِس چھِ، تِژھٕے چھےٚ تۄہہِ تہِ۔ بلکہِ کوٗشِش ٲسۍزیو کران کہِ یِمن یِم رننٕکۍ معاملات تۄہہِ چھِنہ سٲرٕے 100% یِمنٕے پٮ۪ٹھ ترٛاوٕ بہٕ، نہ، مدد ٲسۍزیو یِمن کران۔ یِہُنٛد برابر بار ٲسۍزیو پانس پٮ۪ٹھ تہِ ہٮ۪وان۔ تِکیازِ تُہۍ چھِو نا عبادت کرنہِ درٛامٕتۍ، یِم تہِ چھِ عبادت کرنہِ درٛامٕتۍ۔ یہِ چھُسو بہٕ تجرُبٲتی طور ونان، أسۍ کیٛاہ چھِ وٕچھان پتہٕ۔ اسے یہِ تھٲیزیو زیرِ نظر کہِ ییٚمِس بچی، ییٚمِس ہمشیرس، ییٚمِس خاتوٗن، ییٚمِس خاندارنہِ، یہِ ہسا چھِ مےٚ أنمٕژ عبادت کرنہٕ خٲطرٕ، مےٚ چھُ اجر کٔمِس نِش؟ یِتھ پٲٹھۍ نہٕ مےٚ پنٕنۍ عبادت مُتٲثر گژھِ، تِتھے پٲٹھۍ گژھِ نہٕ أمۍ سٕنٛز عبادت مُتٲثر گژھٕنۍ۔ آ، یِمن ٲسۍزیو پیالہٕ ٲسۍزیو چھلان، پرواے کیٛاہ چھُ؟ محمد رسول اللہ صٲب، تِم ٲسۍ پننٮ۪ن ازواج مطہراتن گرٕ کٮ۪ن معاملاتن اندر مدد کران۔ سُہ گوٚو عام زندگی۔ انشاءاللہ الرحمن، رۄب سٕنٛدِ فضلہٕ وٲتِو تُہۍ وۄنۍ کوٚت؟ مکہ مکرمہ۔ مکہ مکرمس اندر واتنایہِ گٲڑۍ تہِ عموٗماً ہوٹلس نِش۔ ہوٹلس اندر ییٚمہِ ساتہٕ تُہۍ أژِو، امہِ پتہٕ چھِ یِم ہوٹل وٲلۍ بۄنہٕ کنہِ رُکاوان، عموٗماً چھُ یِہوٚے۔ تتہِ چھِ واریاہ کٲشِرۍ کران، تتہِ چھِ لاگان کرٛٮ۪کہٕ ناد۔ تۄہہِ سمجھان؟ تِمن چھُ بُنیٲدی حٲج ہتھ ژاونا تِمن ہوٹلس منٛز۔ یِمن چھِ برابر یِم مُختٔلِف کمرن منٛز تقسیٖم کرٕنۍ۔ چاہے انسان گۄڈٕ کوٗنٛز رٹہِ پننہِ کمرٕچ، أمِس سۭتۍ کم نفر چھِ أمِس، چاہے اکہِ گٲنٛٹہٕ پتہٕ، کٲم چھِ ہِشی۔ مگر حٲجس گوٚژھ اکھ تقدس تہِ روزُن امہِ سفرُک، تُہۍ سمجھان؟ أسۍ چھِ بسا اوقات کھینچاو کران تتہِ، أکِس دِوان دکہٕ، بیٚیِس دِوان دکہٕ، تاکہِ گۄڈٕ گژھٕ بہٕ اتھ خٲرس اُمیدوار۔ کانٛہہ ضروٗرت چھنہٕ امِچ۔ یِمن چھِ یہِ کمرٕ آسان گٔنڈِتھ، تقسیٖم کٔرِتھ، ژےٚ میلی پنُن کمرٕ برابر۔ پریشان گژھِ زِ نہٕ۔ برابر کوٗنٛز تہِ دِوان تِم، کٕہٕنۍ پریشٲنی چھنہٕ۔ اس لیے چھنہٕ اتھ منٛز جلد بٲزی کرنٕچ ضروٗرت کینٛہہ۔ ہوٹلس منٛز وٲتِو، آرام سان رٔٹۍزیو کمرٕچ کوٗنٛز اور امہِ پتہٕ تھٲیزیو کتہِ سامان؟ پننٮ۪ن پننٮ۪ن کمرن منٛز۔ بعض احادیثو سۭتۍ چھُ ثٲبت، یۄس بہٕ کتھ تۄہہِ برونٛہہ کنہِ ونہٕ، یُس انسان مکہ مکرمہ واتہِ، امہِ پتہٕ کیٛاہ چھُ أمِس کرُن؟ عمرہ۔ کرُن چھُ عمرہ۔ اگر عمرہ کرنہٕ برونٛٹھ مکہ مکرمہ وٲتِتھ انسان بیٚیہِ اکہِ لٹہِ غسل کرِ، تۄہہِ سمجھان؟ واریاہ چھِ ونان، ہتس وال پیٚیہِ، ہُہ گژھِ، یہِ گژھِ۔ انسان گژھِ زورٕ یِم چیٖز کرُن۔ الا اگر مکہ مکرمہ اژنہٕ برونٛٹھ، سُہ چھُ مُشکل تُہنٛدِ خٲطرٕ۔ اصل چیٖز چھُ، اگر مکہ مکرمہ کِس شہرس منٛز اژِ نا، تمہِ شہرٕ اژنہٕ برونٛٹھ تہِ اگر تٔمِس جاے میلہِ کُنہِ جایہِ غسل کرنٕچ، سۄ نہٕ فرض چھُنہٕ، بہتر چھُ غسل کٔرِتھ مکہ مکرمہ اژُن۔ لیکن تِم کرن نہٕ تۄہہِ یِتھ پٲٹھۍ، ہیٚکِو نہٕ تُہۍ سٹے کٔرِتھ کینٛہہ، تۄہہِ واتنو ہوٹلس اندر الحمدللہ آرام سان۔ ہوٹلس اندر کٔرۍزیو کٲم، تِم دِن کوٗنٛز، امہِ پتہٕ دِن تِم ہوٹل وٲلۍ اکھ کارڈ اکھ۔ یہِ چھِ پریکٹیکل کتھ، تۄہہِ سمجھان؟ یہِ کارڈ دِن، اتھ چھُ ہوٹلُک ناو لیکھِتھ، اتھ چھُ ایڈریس سورُے لیکھِتھ۔ اور یہِ رٔٹۍزیو نہٕ خٲلی زیُٹھُے یوت کینٛہہ، ژےٚ چھے بچی سۭتۍ، تٔمِس تہِ دِزِ اکھ۔ خاندارٮ۪ن چھِ أمِس تہِ زِ پرٛٮ۪تھ کانٛہہ رٔٹۍزیو اکھ اکھ کارڈ۔ تِکیٛازِ مُمکِن چھُ دورانِ عمرہ ما گژھِ اِنسان اکھ أکِس نِش جُدا۔ پرواے چھُنہٕ، تتہِ راوِ نہٕ کٕہٕنۍ انشاءاللہ۔ یہِ بچی، یہِ بچی یا اکھ خاتوٗن اگر یہِ پُلسہٕ وٲلِس تہِ ہاوِ نا کارڈ، عموٗماً چھِ تتہِ أمِس، "وَلہٕ بہٕ ہاوَے، بہٕ ترٛاوَتھ بلکہِ ہوٹلسٕے منٛز۔" مگر کر؟ ییٚمہِ ساتہٕ کارڈ آسہِ۔ اس لیے کٔرۍزیو کوٗشِش۔ بیٚیہِ چھِ بسا اوقات، اگر تۄہہِ چِپ دِنو ییٚمِچ موبایلٕچ، تیٚلہِ اَمیُک معنی گوٚو تۄہہِ آسیو نمبر تہِ تیٚلہِ موٗجوٗد۔ تہٕ اگر أکسٕے نمبر چھُ، یِہوٚے نمبر تھوو پننہِ ہمشیرس تہِ دِتھ، پننہِ خاندارنہِ دِتھ، بٔچی چھِ أمِس تہِ تھوو دِتھ، تاکہِ اگر کُنہِ تہِ ساتہٕ کانٛہہ معاملہٕ گژھِ، یِم ہٮ۪کن تۄہہِ کنٹیکٹ کٔرِتھ۔ یہِ چھےٚ تجرُبٲتی طور ؤنۍ مےٚ یہِ کتھ۔ وۄنۍ چھُ بسا اوقات یہِ حٲج چھُ واتان، بسا اوقات 2 بجے راتھ تہِ ہیٚکہِ نا وٲتِتھ۔ یا اگر یہِ شامسٕے واتہِ، مگر أمۍ چھُ 8 گٲنٛٹن، 7 گھنٹن زبردست سفر کوٚرمُت۔ أمِس چھِ سفرٕچ تھکاوٹ چھِ بیٚیہِ الگ آسان، تۄہہِ سمجھان؟ بیٚیہِ یُس یہِ اجنبی سفر چھُنا، یہِ چھُ زیادٕ تھکاوٹ اِنسانس انان۔ کٲشِرۍ چھِ کران کٲم، یِم چھِ سامانس ٹاس دِوان کمرن منٛز، ہے ؤتھِو، ؤتھِو، عمرہ چھُ کرُن۔ اکھ شخص اکھ چھُ دپان، "ہے، چایہِ کپا چمہو؟" کٲشِر پٲٹھۍ ونو، ہاں، چاے ہا چمہو یار۔ دپان، "نہ، نہ، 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 وُنہِ چھُنہٕ جٲیزٕے۔ ژےٚ چھُے سیوٚدُے گۄڈٕ عمرہ کرُن۔" تُہۍ حض سمجھان؟ نہ، نہ، یہِ چھُنہٕ صحیح۔ بلکہِ اگر تُہۍ ڈیرس پٮ۪ٹھ وٲتِو، چاے کٔرِو پانہٕ، کٲشِر چاے چھِنہ تۄہہِ نشہِ آسان زبردست۔ بسم اللہ کٔرِتھ چاے تہِ بناو، اتھ لٔگِن گٲنٛٹہٕ، پرواے چھُنہٕ کِہیٖنۍ۔ عمرہس گژھِ نہٕ کِہیٖنۍ انشاءاللہ۔ تاکہِ یۄس عبادت کرٕنۍ چھِ، اتھ منٛز گژھِ نا خشوع تہٕ خضوع تہِ روزُن۔ ییٚلہِ انسان پریشان آسہِ یا آسہِ تھکاوٹس منٛز، یہِ کیٛاہ عبادت کرِ؟ اوے یُس حج کٮ۪ن مراحلن منٛز أسۍ بُتھِ پرو نا، کہِ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ راتس مزدلفہ چھِ آمٕتۍ، تِم چھِ برابر راتس شۄنٛگمٕتۍ تتہِ، تاکہِ صُبحس روزِ فرٛٮ۪ش انسان۔ یِتھے پٲٹھۍ چھُ دوران، ییٚمہِ ساتہٕ تُہۍ ہوٹلس اندر وٲتِو، اگر کٲنٛسہِ بۄچھِ آسہِ، چاے آسٮ۪س چیٚنۍ، یا دَپہِ ہے نِندرِ اوٚڑ گٲنٛٹہٕ کرا، پتہٕ گژھا فرٛٮ۪ش ہیوٗ، تُہۍ سمجھان، یا سرٛان کرہا نوٚو، کٕہٕنۍ پرواے چھُنہٕ، آرام سان لٔگِو 2 گھنٹہٕ۔ تِکیٛازِ ییٚلہِ تُہۍ مراحلن پٮ۪ٹھ تُہۍ وٲتِو، أسۍ چھِ انشاءاللہ امانت دٲری سان یہِ کتھ تۄہہِ ونان، تِکیٛازِ بُتھِ واتنو تۄہہِ، تُہۍ گٔژھِو بیٚیہِ پریشان۔ انشاءاللہ اتھ کتھِ یۄس تۄہہِ کتھ ٲسۍ ونان، یہِ چھِ ضمانت سان باذن اللہ۔ یہِ چھِ یتھ عظیٖم سٹیجس پٮ۪ٹھ تُہۍ ٲسۍ ونان، پریشان گٔژھۍزیو نہٕ، کیٛازِ تتہِ چھِ بے خبر تہِ بیٚہوان فتوا دِنہِ، یا ییٚمۍ یہِ گامس منٛز بوٗزمُت اوس، سُہ چھُ تی ونان۔ تۄہہِ بنہٕ کرنو پریشان، دپان، نہ حض، ہوٹلس منٛز ترٛوو سامان، امہِ پتہٕ چھنہٕ کٕہٕنۍ گُنجٲیش، تۄہہِ چھُ سیوٚد کوٚت مکہ مکرمہ، یعنی خانہ کعبہ واتُن، کانٛہہ ضروٗرت چھنہٕ۔ فرمٲیِو۔ دوران سفر ہٮ۪کو حض أسۍ تلبیہ علاوٕ بیٚیہِ تہِ کانٛہہ دُعا یا کینٛہہ تہِ تلاوت کٔرِتھ؟ واریاہ اصل۔ یعنی دوران تلبیہ منٛز دپہِ ہا بہٕ ہسا کرٕ تلاوت، چھُنا؟ بہٕ کرٕ دُعا۔ یا بسا اوقات کٲشِر چھِ، بہٕ حض کرٕ ہا کٲشِر پٲٹھۍ دُعا۔ تہِ حض مےٚ امہِ خٲطرٕ کانٛہہ وقت، اتھ چھنہٕ کانٛہہ پابندی انشاءاللہ، کٕہٕنۍ پابندی چھنہٕ۔ بلکہِ اگر کٲشِر پٲٹھۍ تہِ دُعا مٔنٛگِو، کٕہٕنۍ پابندی چھنہٕ۔ بلکہِ زیادٕ روزِ ییٚمہِ ساتہٕ تُہۍ عام دُعا کران، تۄہہِ چھُو آسان کٲنٛسہِ ہتس دُعا کٔرۍزِ، یا واریاہ مسٲیِل چھِ اِنسانس آلریڈی پننِس ذہنس اندر آسان، یہِ ما ہیٚکہِ عربی پٲٹھۍ یِم ادا کٔرِتھ۔ یہِ کٔرِن، بہتر چھُ پننہِ زبٲنۍ منٛز کٔرِن، کٕہٕنۍ مسلہٕ چھُنہٕ۔ جزاک اللہ۔ گوٚو امہِ ساتہٕ ییٚلہِ تُہۍ مکہ مکرمہ وٲتِو، آرام تہِ اگر پیٚیہِ کرُن، مجبوٗری آسہِ، کٔرِو آرام، کھٮ۪ن چٮ۪ن آسہِ، کھیٚیِو کھٮ۪ن چٮ۪ن، چاے آسہِ بناوٕنۍ تہِ اگر پیٚیہِ، کِہیٖنۍ پرواے چھُنہٕ۔ امہِ پتہٕ گوٚو بہتر قٲفلہٕ کِس صوٗرتس منٛز، سُہ چھُ زیادٕ آسان گژھان۔ یا أسۍ چھِ گرٕکۍ نفر ژور، أسۍ نیرو ژۄنوَے یِکوَٹَے۔ یا أسۍ چھِ گامن ہٕنٛدۍ نفر پانٛژھ 10، أسۍ نیرو 10وَے یِکوَٹَے۔ تہٕ امہِ پتہٕ نیرو، اگر اتٮ۪ن، چلو اکھ نۄقطہٕ روٗد، ییٚمہِ ساتہٕ تُہۍ مکہ مکرمہ، تتہِ چھُ آسان واریاہ گرم، بسا اوقات یُس احرام چھُنہ آسان، اتھ چھُ آسان مُشُک تہِ بعضے، چھُنہ؟ پتہٕ چھُ انسان دپان، ہے، بہٕ ہا بدلاوٕ احرامٕے۔ تتہِ چھِ واریاہ ونان، احرام ہٮ۪ککھ نہٕ ژٕ بدلٲیِتھ کینٛہہ۔ نہ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ سرٛان کوٚر، پرٛون احرام وول، پلو ما چھِ لٲگِتھ أمِس کِہیٖنۍ۔ یہِ تُلہِ تہٕ احرام، اگر بیٛاکھ، أمِس احرام بیٛاکھ سیٹ چھُ، تُلہِ احرام لاگہِ۔ یِتھے پٲٹھۍ سانہِ بٔچی چھےٚ، سانہِ ہمشیر چھِ، یِم چھِ دپان، مکہ مکرمہ عمرہ کرنہٕ برونٛٹھ کیٛاہ کرو أسۍ؟ أسۍ بدلاوو پلو، کٕہٕنۍ پرواے چھُنہٕ، بدلٲیِو۔ اتھ چھَنہٕ پابندی انشاءاللہ کینٛہہ۔ اوٚتتھ تام گوٚو کلیئر؟ مکہ مکرمس اندر کرٕ بہٕ یِم عذرٕ کِس حالتس اندر میانہِ بٔچی آسن، تِہنٛدِ خٲطرٕ چھُنہٕ جٲیز تِم گژھن مسجد حرامس کُن۔ تِم روزن یِمن دۄہن، ییٖتِس کالس أمِس یہِ عذر آسہِ، ہوٹلسٕے اندر، مگر احرامٕچ نیت چھِ برابر کٔرمٕژ۔ احرام چہِ پابندی چھِ أمِس سارے موٗجوٗد۔ زٕ دۄہ آسہِ، اکھ دۄہ آسہِ، مےٚ ووٚن گۄڈَے کہِ باقٕے دوا کھیوٚن وغٲرٕ، یہِ معاملہٕ گژھِ اللہ تعالیٰ ہَس حوالہٕ کرُن۔ تِم بیہن ہوٹلسٕے اندر، ضوٚرتھ آسہِ بسا اوقات نٮ۪بر پیٚیہِ نیرُن، پرواے چھُنہٕ کینٛہہ۔ ہوا خوری چھِ بسا اوقات کمرسٕے منٛز تہِ روزِ نہٕ، پرواے چھُنہٕ کینٛہہ۔ بسا اوقات ڈاکٹرس پیوٚو گژھُن، تۄہہِ سمجھن، یہِ ہسا یہِ دوا پھوٚل اننہٕ خٲطرٕ، پرواے چھُنہٕ کینٛہہ، نیٖرِتھ تہِ ہٮ۪کن تِم۔ لیکن عمرہ کرن نہٕ تِم بچی یِم عذرٕ کِس حالتس اندر چھِ۔ تِم روزن، تِم ییٚمہِ ساتہٕ تِمن یہِ معاملہٕ ختم گژھِ، تِم کرن نوٚو سرٛان انشاءاللہ الرحمن۔ پتہٕ نِن کٲنٛسہِ تہِ پننِس بٲیِس، محرمس، مول آسٮ۪س، خاندار آسٮ۪س، تمہِ پتہٕ کٔرِن دۄیہِ دۄہہِ یا دۄہہِ، ترٛیٚیہِ دۄہہِ، یہِ تٔمِس پنُن معاملہٕ آسہِ۔ کٕہٕنۍ پرواے چھُنہٕ۔ مگر یِم وٕنکٮ۪ن امہِ عذرٕکۍ معاملات چھِنہٕ، یِم مرد چھِ یا تِم خواتین یِمن نہٕ یہِ عذر چھُ، تِم کٔرِن سٹے، تِم کٔرِن آرام، چاے چیٚیِن اور امہِ پتہٕ کرن تِم کوٗشش جلدی کوٚت نیرُن؟ خانہ کعبہ۔ مگر تلبیہ چھُ جٲری اَسہِ۔ اصل کتٮ۪ن ووٚن اَسہِ؟ تلبیہ کتہِ پٮ۪ٹھ چھُ اَسہِ؟ یا ییٚتٮ۪ن اَسہِ احرام چھِ پابندی، اَسہِ ووٚن ذوالحلیفہ، تِکیٛازِ تۄہہِ چھُو تپٲری گژھُن۔ کوٗشش گژھِ کرٕنۍ تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ خانہ کعبس اندر، مسجد حرامس منٛز ژاو۔ یِم عموٗماً دعا چھِ، یِم تُہۍ یاد تہِ کٔرِو، یِم مسجد منٛز، عام مسجد منٛز تہِ دعا چھِ، تِمے دعا چھِ پرٕنۍ۔ وۄنۍ چھِ تۄہہِ مسجد حرامس منٛز ژاو، مُمکِن تۄہہِ آسیو نٮ۪ماز پرنٕے، ہیٚکہِ نا؟ أسۍ حظ وٲتۍ مثال کے طور خۄفتنس، مگر وۄنۍ چھُ خۄفتن تہِ مسجد ییٚتہِ گوٚمُت۔ طواف کرنہٕ برونٛٹھ کٔرۍزیو گۄڈٕ تُہۍ فرض نٮ۪ماز ادا۔ یہِ آیا کتھ سمجھ؟ مےٚ حظ چھُ شام پرنٕے، مےٚ حظ چھُ خۄفتن پرنٕے۔ گۄڈٕ کیٛاہ گوٚو؟ گۄڈٕ گوٚو فرض ادا کرُن، امہِ پتہٕ لاگہِ۔ اور بہتر چھُ ہوٹلہٕ کھۄتہٕ کتٮ۪ن ادا کرٕنۍ؟ أتۍ۔ اور ژاو۔ یا بسا اوقات کہِ، آ، تہِ ونو انشاءاللہ۔ یا دوٚیِم چیٖز چھُ کہِ نہ، نٮ۪ماز چھِ خٲلی 10 مِنٹ، یعنی نٮ۪ماز گژھِ باجماعت۔ تۄہہِ آسہِ کَتھ سمجھان؟ نٮ۪ماز زٕ رکٲژ پرِ نفل اور امہِ پتہٕ پیارو کتھ؟ فرض نٮ۪ماز، یہِ چھُ بہتر۔ یہِ آیا کتھ سمجھان؟ ییٚمِس حٲج صٲبس مکہ مکرمس اندر ژورو دۄہو کھۄتہٕ زیادٕ سٹے کرٕنۍ چھِ، اور تۄہہِ چھو کرٕنۍ تہِ سۄ، تۄہہِ گوٚژھ نٮ۪ماز برابر پرٕنۍ۔ کلیئر گوٚوا مسلہٕ؟ تِکیازِ وۄنۍ چھُو تۄہہِ امہِ پتہٕ حجُک احرام لاگُن، تتھ پٮ۪ٹھ ونو أسۍ انشاءاللہ۔ گوٚو تُہۍ چھِو مکہ مکرمس اندر، امہِ پتہٕ ژٲو تُہۍ کتھ؟ مسجدِ حرامس اندر۔ اور امہِ پتہٕ لٲگِو تُہۍ کیٛاہ کرُن؟ طواف چھُ شروع کرُن اسہِ حجرِ اسود پٮ۪ٹھ۔ خانہ کعبس چھِ کٔژ کوٗن؟ ژور۔ اکھ کوٗن چھُ، تتٮ۪ن کیٛاہ چھُ نصب؟ حجرِ اسود۔ ییٚلہِ اوٚتن انسان واتہِ، طواف کِتھ پٲٹھۍ کرِ شروع؟ سمجھاو؟ طواف شروع کرنس چھِ ژور طریٖقہٕ۔ کٔژ؟ اکھ گوٚو کہِ سُہ تُلہِ اتھٕ اور امہِ پتہٕ لاگہِ، کرِ اللہ اکبر، اور امہِ پتہٕ کرِ حجرِ اسودس بوس۔ ٹھیٖک چھا؟ گوٚو یہِ چھُ اکھ طریٖقہٕ۔ یا کرِ اتھٕ سۭتۍ کرِ مسح کتھ؟ اتھٕ لاگہِ، کرِ مسح۔ دوٚیِم کیٛاہ کرِ؟ بیٚیہِ کرِ بوس، بیٚیہِ کیٛاہ پرِ؟ اللہ اکبر۔ یہِ چھُ اکھ طریٖقہٕ۔ ساروی کھۄتہٕ بہتریٖن طریٖقہٕ چھُ یِہوٚے کہِ یہِ ہسا یہِ اکمل طریٖقہٕ یتھ علماء لیکھان چھِ، کٲمِل طریٖقہٕ۔ لیکن تتہِ چھِ آسان بسا اوقات واریاہ بِرٕ۔ مےٚ چھِ خاتوٗن سۭتۍ، بہٕ چھُس بُزرگ، یا بسا اوقات چھِ بِرٕ زیادٕ، بلکہِ بے حرمتی چھِ گژھان۔ ضروٗرت چھَنہٕ تیٚلہِ اوٚتَن واتنٕچ۔ ییٚتٮ۪تھ تام ییٚمہِ ساتہٕ بہتر موقعہٕ میلہِ، تَمی ساتہٕ کرو۔ لیکن اگر موقعہٕ میلہِ، مُمکِن تُہۍ ما وٲتِو روزٕ ہٕنٛدِس ٲخری حصس منٛز، چھُنہٕ حظ؟ تہٕ حجس آسن وُنہِ واریاہ ایام، تیٚلہِ چھُ تَتہِ موقعہٕ تہِ بعضے آرام سان میلان۔ یا بسا اوقات چھِ ونان، خاندارنہِ نیر ژٕ بیٚہہ تانۍ ہوکُن، بہٕ یِمے بوسہٕ کٔرِتھ۔ یعنی زن چھُ ژےٚ یوت دیُن تَس منٛز، یعنی موقعہٕ چھُ آسان تَتٮ۪ن، ژےٚ تہِ تہٕ تٔمِس تہِ، آرام یہِ نِن پانس سۭتۍ۔ گوٚو، اگر اَسہِ طواف وۄنۍ کرو شروع، یہِ کتہِ پٮ۪ٹھ کرو أسۍ؟ حجرِ۔ اتھ چھِ کٔژ طریٖقہٕ شروع کرنٕکۍ؟ ژور طریٖقہٕ۔ نمبر 1، مسح کرُن یا؟ نہ، یا نہٕ، مےٚ ووٚن نہٕ۔ اکھ لاگو اتھٕ، بیٚیہِ کرو بوسہٕ تہِ، بیٚیہِ کیٛاہ پرو؟ اللہ اکبر۔ اچھا، بسا اوقات گُنجٲیِش میلے مےٚ اور واتنٕچ، مےٚ ہیوٚک اتھٕ واتنٲیِتھ، مگر بوسہٕ ہیوٚکُم نہٕ کٔرِتھ۔ تمیُک معنی گوٚو، اتھٕ لاگہٕ بہٕ، بوسہٕ کرٕ بہٕ اتھس، پتہٕ پر اللہ اکبر۔ کٔژ طریٖقہٕ گٔے؟ نتہٕ گوٚو ترٛیٚیِم چیٖز، سُہ چھُ مُشکِل وٕنکیٚس صوٗرتس اندر۔ برونٛٹھ ٲسۍ آسہٕ تُلان سۭتۍ، لوٗر تُلان۔ ٲسۍ تِمن دۄہن اوس یہِ رش آسان، آز چھِ پابندی تتھ۔ کانٛہہ چیٖز چھُ اِنسانس اتھس کیٚتھ، أمۍ واتنوو حجرِ اسودس نِش یِہوٚے، امہِ پتہٕ کرِ اتھ بوسہٕ، پرِ اللہ اکبر۔ صحیح چھُ۔ کٔژ طریٖقہٕ چھِ؟ نمبر 1، شاباش۔ ڈائریکٹ بوسہٕ کرُن۔ نہ، گۄڈٕ اَتھٕ تہِ لاگہِ، نہ، اَتھٕ تہِ لاگہِ، بوسہٕ تہِ کَرِ حجرِ اسود سۭتۍ، بیٚیہِ پَرِ اللہ اکبر۔ نمبر 2، اگر نہٕ مُمکِن آسہِ، اَتھَے لاگہِ، أتھۍ کَرِ بوسہٕ، پَتہٕ پَرِ اللہ اکبر۔ نمبر 3، کانٛہہ چیٖز چھُ یِہوٚے آو، پانہٕ ہیوٚک نہٕ وٲتِتھ کینٛہہ، أتھۍ کَرِ بوسہٕ، پَرِ اللہ اکبر۔ کٔژ گٔے؟ بیٛاکھ گوٚو، کانٛہہ شخص چھُ دوٗری کران، اور یہِ چھُ واریاہ تَتہِ گژھان، تۄہہِ آسِوٕ سمجھان۔ یہِ چھِ مثال، یہِ زن آسہِ مُمکِن کُرسی پٮ۪ٹھ چھِ بعضی سفر کران، یا برونٛٹھ ٲسۍ اوٗنٹن پٮ۪ٹھ تہِ طواف کران، یا اِنسان چھُ پکان اور اور چھُنہٕ ہٮ۪کان وٲتِتھ کینٛہہ، یہِ چھُ کران اَتھَے تُلان، کیٛاہ تُلان؟ اور اَمہِ پتہٕ کیٛاہ کرِ؟ نہ، بوسہٕ کرِ نہٕ کینٛہہ۔ یہِ چھُ ییٚتٮ۪ن یاد تھاوُن، یہِ چھُ ٲخری مرحلہٕ، یہِ چھُ اہم۔ سمجھا؟ تیٚلہِ چھُنہٕ کرُن، تیٚلہِ بوسہٕ یی نہٕ کینٛہہ ہُتھ۔ اَسہِ ووٚن کہِ اَتھَس تہِ کَرِ بوسہٕ۔ کر؟ ییٚلہِ اَتھٕ لاگہِ، سُہ چھُ دوٚیِم پوزیشن۔ نَتہٕ چھُ اَصٕل کیٛاہ چھُ؟ گۄڈٕنیُک اکمل، ساروی کھۄتہٕ کامل طریٖقہٕ کیٛاہ چھُ؟ اَتھٕ تہِ لاگُن، بوسہٕ تہِ کَرُن، پَر اللہ اکبر۔ نَتہٕ اگر اَتھٕ واتنوم، أتھۍ کَرِ بوسہٕ، پَر اللہ اکبر۔ ترٛیٚیِم کیٛاہ ووٚن اَسہِ؟ کانٛہہ چیٖز لاگہِ، تٔتھۍ کَرِ بوسہٕ۔ لیکن اگر دوٗرِ پٮ۪ٹھ اِشارٕ کران چھُ اَتھٕ سۭتۍ، کٔرِن، مگر اَتھَس کَرِ نہٕ بوسہٕ۔ نہ، یا کانٛہہ چیٖز آسہِ اَتھَس منٛز، تَتھ تہِ کَرِ نہٕ۔ ہاں، تِکیٛازِ یِہوٚے گوٚو دیٖن اَصلی۔ تُہۍ ٲسِو سمجھان؟ عبادت کٔمۍ سٕنٛدِ خٲطرٕ کَرٕنۍ؟ دوٚیِم چیٖز کِتھ پٲٹھۍ کَرٕنۍ؟ تہِ ووٚن مےٚ، کلمُک معنی چھُ بُنیٲدی یورٕ۔ بسم اللہ۔ أسۍ یُتھُے مسجد حرامس منٛز حظ اژو، اَسہِ چھا تحیت المسجد نمازِ زٕ رکعت پرنہِ کِنہٕ نہ؟ اگر تۄہہِ ڈائریکٹ طواف کرُن چھُ، تحیت المسجد چھِ طوافٕے یوت۔ تۄہہِ آسہِ سمجھان؟ لیکن اگر تُہۍ وۄنۍ نمازِ ٹھہراو کران چھِ، یا نماز حظ پرو کہِ وُنہِ چھِ بانگ پرنٕے، یا نماز کٔرِتھ بانگ پٔرٕکھ، تیٚلہِ بیٚہہِ نہٕ توٚتتھ تام کینٛہہ، یوٚتتھ تام نہٕ تحیت المسجد پرِ۔ واریاہ اصل۔ کلیئر گوا؟ گوٚو، کٔژ طریٖقہٕ ووٚن اَسہِ طواف شروٗع کرنس؟ ژور طریٖقہٕ۔ ژورو طریٖقو منٛز یُس تہِ آسان گژھِ، گژھِ کرُن۔ یہِ گوٚو کلیئر؟ اتہِ پٮ۪ٹھ کرِ شروٗع، خانہ کعبس تھایہِ کھوورِ طرف، پانہٕ پکہِ یِتھ پٲٹھۍ۔ کٔژ چکر کرِ؟ بسم اللہ۔ حجرِ اسود کتہِ چھُ یہِ ہاوان؟ بسم اللہ۔ یہِ چھُ حجرِ اسود۔ ژورو طریٖقو منٛز کوٚر مےٚ اکھ طریٖقہٕ، یہِ ہسا چوٗز کوٚر۔ بسم اللہ۔ یہِ چھُ حجرِ اسود۔ کوٚر اَسہِ شروٗع، بسم اللہ۔ امہِ پتہٕ واتو أسۍ یتھ۔ چھا بیٛاکھ کوٗن؟ امہِ پتہٕ واتو یتھ کوٗنس۔ کٔژ گٔے؟ گٔے ترٛےٚ۔ گوٚو، انسان چھُ پکان اور یہِ چھُ تلبیہ پران، دعا کران، یا کٲشِر پٲٹھۍ تہِ کرِ دعا، پرواے چھُنہٕ، یا قرآنِ مجیدٕچ تلاوت کرِ، پرواے چھُنہٕ، یا پرِ استغفر اللہ، استغفر اللہ، پرواے چھُنہٕ۔ مگر یُس یہِ تلبیہٕچ کتھ کٔر اَسہِ، ییٚمہِ ساتہٕ انسان مسجدِ حرامس منٛز اژِ، تلبیہ کرِ بنٛد، تلبیہ کرِ بنٛد، تلبیہ پرِ نہٕ۔ یِہوٚے چھُ دیٖن۔ اصل تلبیہ گوٚژھ بظٲہِر سانہِ قیاس مُطٲبِق آسُن أتھی۔ تۄہہِ آیا کتھ سمجھ؟ مگر دیٖن کیٛاہ چھُ ہاوان کہِ ییٚمہِ ساتہٕ ژٕ مسجدِ حرامس منٛز ژاکھ، تلبیہ کر بنٛد، وۄنۍ چھِ باقٕے اذکار، تلاوت، استغفر اللہ، رب سُنٛد حمد، کٲشِر پٲٹھۍ منٛگہِ دعا، اور پکان چھُ اکھ اکھ۔ مگر یہِ چھُ اتھ طوافس چھِ ونان طوافِ قدوم۔ یہِ گژھِ یاد تھاوُن۔ اَسہِ چھِ حظ ییٚتہِ کِنۍ، یِتھ کٔنۍ أسۍ مسجد منٛز ییٚتہِ دٲخِل چھِ گژھان، اللہم افتح لی ابواب۔ برابر، مےٚ ووٚن تِمے، ہاں؟ تِتھَے کٔنۍ کَرو تَتہِ تہِ تِتھَے۔ برابر یِتھَے پٲٹھۍ۔ دعا چھِ تِمے، تِم کٔرۍ مےٚ اِشارٕ۔ مگر یُس یہِ گۄڈٕنیُک طواف، اَتھ کیٛاہ چھِ وَنان؟ طوافِ قدوم۔ احرام چھا ییٚتہِ؟ بسم اللہ۔ اگر حظ نماز ٹایم، مطلب، ڈوٚلمُت کوٚرمُت آسہِ تہٕ اِنسان واتہِ نٮ۪ماز آسہِ پوٚرمُت تَتہِ۔ تٔمۍ ووٚن مےٚ أتھۍ، اگر فرض پَرٕنۍ چھِ، گۄڈٕ پَرِ فرضٕے۔ اگر تَتہِ پوٚرمُت آسہِ۔ اگر پٔرمٕژ، بہٕ چھُس نا تی وَنان۔ پَتہٕ چھُ الگ پَرُن۔ أسۍ پَرو جماعت پانَس الگ، تَتھ چھُنہٕ پَرواے کینٛہہ۔ اچھا، یہِ اوس مےٚ ہُتھُے ہاوُن تہٕ وۄنۍ چلیو ییٚتٮ۪ن، یہِ ہسا یہِ، بسا اوقات چھِ احرام بذات خۄد اَسہِ پریشٲنی بَنان۔ تۄہہِ سمجھان؟ تھوڑا ہیٚچھناوو بہٕ احرام، کیٛازِ أسۍ چھِ بعضے احرام گنٛڈان، پَتہٕ چھِنہٕ ہیٚچھان کانٛہہ قدم تہِ ترٛٲوِتھ کِہیٖنۍ۔ تجرُبہٕ ما چھُ آسان؟ بہٕ ہیٚچھناوو تۄہہِ احرام گنٛڈنُک آسان طریٖقہٕ۔ تۄہہِ سمجھان؟ تہٕ انشاءاللہ تۄہہِ گژھِ نہٕ پکنس تہِ مُشکلات آسان۔ یہِ چھا احرام؟ رلٲیِو تُہۍ اند زٕ۔ رلٲیا، مگر نیٖتو یوٚتن۔ سمجھ آو حظ؟ پٔکِو تہٕ کٔرِو یَتھ یِتھ پٲٹھۍ۔ بس۔ یہِ وَسہِ نہٕ بۄن۔ اور اگر پکُن تہِ آسہِ، اَتھ رُکہِ نہٕ قدم کینٛہہ۔ یہِ آیا کَتھ سمجھ؟ اَدٕ بیٚیہِ کَرو رِپیٖٹ، کینٛہہ پَرواے چھُنہٕ۔ مگر گۄڈٕ ؤنۍ تو مےٚ حٲج کۭتیاہ ییٚتہِ؟ تَلہٕ حظ اَتھٕ تُلِو تھوٚد۔ ہے، ییٚتہِ چھِ واریاہ، ماشاء اللہ۔ ہاں، یِم اِنتظٲمی چھِنہ، یِہِنٛدِ خٲطرٕ تہِ مٔنٛگزیو تَتہِ، ہاں؟ اِنشاءاللہ اللہ تعالیٰ واتناوِ اَسہِ تہِ تۄہہِ تہِ۔ یہِ آیا کَتھ سمجھ؟ بٔچِیَن چھُنہٕ کٕہٕنۍ مسلہٕ، یِمَن چھُ عام۔ یہِ کوٚر حظ؟ یہِ کٔرۍزیو برابر۔ یہِ ڈلہِ نہٕ۔ تۄہہِ آ سمجھان؟ اگر وۄنۍ چھِ دپان بیلٹ گنٛڈُن، تۄہہِ آ سمجھان؟ واریاہ چھِ دپان، ہے، بیلٹ نہ سا ہٮ۪کو نہٕ گٔنٛڈِتھ۔ یا بضروٗرت اگر کٲنٛسہِ، یہِ چھُ گۄڈٕنیُک سفر، مےٚ گوٚژھ نہٕ احرام بۄن وسُن۔ یا بسا اوقات مےٚ چھُ اتہِ ہوٹلُک کارڈ یا یہِ کاغذات تہِ چھِ آسان، کینٛہہ معاملات، تۄہہِ آ سمجھان؟ یہِ تہٕ اگر تمہِ خٲطرٕ تہِ بیٚیہِ یہِ احرام زیادٕ بنٛد تھاونہٕ خٲطرٕ تہِ انسان بیلٹ استعمال کرِ، ممٲنیت چھنہٕ۔ اور عموٗماً چھِ ونان، ہے، اتھ نہ سا گژھِ نہٕ سِلٲے آسٕنۍ کینٛہہ، تۄہہِ آ سمجھان؟ تہٕ یہِ چھُنہٕ سِلٲے معنی گٔے، یتھ گژھِ نہٕ شیپ آسٕنۍ پلوٕچ۔ کیٛاہ اَسہِ چھُ واریاہن معاملاتن اندر آمُت، أسۍ چھِ بعضے سُہ مثال کے طور پٮ۪وان کانٛہہ چیٖز لاگُن، تۄہہِ آ سمجھان؟ دپان اتھ نہ حظ گژھِ نہٕ یہِ سِلٲے آسٕنۍ کینٛہہ۔ سِلٲے معنی گوٚو نہٕ کہِ اگر انسانس احرام ژھیٚنہِ، یہِ چھُ ترٛٲیِتھ ژھُنُن، اتھ تہِ ہٮ۪کو ٹیب دِتھ، اتھ کیٛاہ پرواے چھُ؟ اگر ییٚتہِ ماوُل چھا کٲشِر پٲٹھۍ تُہۍ ونان ییٚتہِ، اگر یہِ گانٛڈ تھاوو، امہِ موٗجوٗب اتھ گوٚژھ نہٕ پن ژلُن نیٖرِتھ، اتھ سِلایہِ چھَنہٕ کٕہٕنۍ پرابلم۔ سِلٲے معنی گوٚو اتھ گژھِ نہٕ پلوٕ شیپ گژھٕنۍ، قمیٖض بناوٕنۍ، تہہ بند بناوُن، سۄ چھےٚ، تتھ چھِ ممٲنیت۔ اس لیے اگر بیلٹ تتھ اگر سِلٲے تہِ کٔرِتھ آسہِ، پرواے چھُنہٕ انشاءاللہ کٕہٕنۍ مسلہٕ چھُنہٕ۔ کٲنٛسہِ چھُ آسان کمرس دود، زنٛگہِ دود، یُس کم ہیٚکہِ پٔکِتھ۔ واریاہ اصل۔ یُس زن یہِ عام بیلٹ چھُنہ عام تھاوان ڈاکٹر صٲب، أسۍ ہٮ۪کوا یہِ اتھ پٮ۪ٹھ گٔنٛڈِتھ؟ واریاہ اصل، بیٚہہ انشاءاللہ، کٕہٕنۍ پرواے چھُنہٕ۔ نہ چھُ اتھ کانٛہہ، اتھ جُرمان تہِ چھُنہٕ اتھ کِہیٖنۍ انشاءاللہ۔ مےٚ ووٚن یُس یہِ طواف گۄڈٕنیُک کران، اتھ کیٛاہ چھِ أسۍ ونان؟ طوافِ قدوم۔ احرامس چھِ طوافِ قدومس اندر لباس احرام، اتھ چھِ خاص کیفیت۔ بیٚیہِ چھِ پکنس تہِ خاص کیفیت۔ ییٚلہِ انسان کوٚت واتہِ، امہِ پتہٕ چھُ أمِس کیٛاہ، حجرِ اسودس قریب گژھُن۔ یُس یہِ گۄڈٕنیُک طواف چھُ، أمِس چھُ احرام گٔنٛڈِتھ، یہِ کرِ یِتھ پٲٹھۍ، نٲر تھایہِ یَلہٕ۔ سمجھ آو؟ خواتیٖنن چھُ لباس، یِمن چھُنہٕ کانٛہہ چیٖز تتھ۔ مردس چھُ، أمِس کٔژ چکر چھِ کرٕنۍ؟ یہِ چھُنا گۄڈٕنیُک، یہِ ہسا یہِ گۄڈٕنیُک۔ بسا اوقات چھُ انسان، مثال کے طور، یہِ آو پتہٕ عمرہ کٔرِتھ، مگر وُنہِ چھُنہٕ أمۍ احرام کوٚڑمُت، یہِ گوٚو نہٕ وۄنۍ احرام کینٛہہ، یہِ گوٚو عام لباس۔ گوٚو ییٚمہِ ساتہٕ أسۍ یِم ستھ چکر کرو، یِتھے پٲٹھۍ تھاوو أسۍ لباس۔ اتھ چھِ اضطباع ونان۔ کیٛاہ چھِ ونان؟ بیٚیہِ چھُ تھوڑا، یُس یہِ مرد چھُ، أمِس چھُ تھوڑا قدم ترٛاوُن تیز پہن، یِتھ پٲٹھۍ، یتھ رمل ونان چھِ۔ مگر ترٛٮ۪ن چکرن۔ کٔژن؟ یہِ کیفیت احرامٕچ کٔژن چکرن چھےٚ؟ ستوٕنی۔ اضطباع چھُ ستوٕنی۔ رمل کٔژن چھُ؟ مگر بسا اوقات چھُ واریاہ رش آسان۔ أمِس چھِ خاندارِ، کوٗر چھَس نا، یا ضعیٖف موج۔ اَمہِ پتہٕ چھِ وَنان، اگرے مےٚ رمل لوگ کرُن، تہٕ ییٚمِس گژھِ پرابلم۔ تۄہہِ آو سمجھن؟ تیٚلہِ گژھِ نہٕ کرُن کِہیٖنۍ، انشاءاللہ گۄناہ چھُنہٕ کِہیٖنۍ۔ حجس، عمرہس پیٚیہِ نہٕ کٕہٕنۍ فرق۔ بلکہِ انشاءاللہ یُس اتھ اجر آسہِ، سُہ میلی ژےٚ تہِ۔ کیازِ؟ ژےٚ کوٚرُتھ یہِ پننہِ خٲطرٕ، ژٕ ہٮ۪کہٕ اکھ قدم تُلِتھ۔ ژےٚ کٔمۍ سُنٛد احترام کوٚرُتھ؟ أکِس خاتوٗن ہُنٛد احترام۔ یِتھے پٲٹھۍ چھُ بسا اوقات کہِ بہٕ تُلہٕ ہا قدم تیز پہمتھ، مگر ییٚتہِ چھِ خواتیٖن برٛونٛہِم پکان۔ ہے، یِمن گوٚژھ اِزا لگُن، مےٚ پیٚیہِ یِمن مٔنٛزۍ پکُن، بہتر چھُ نہ کرُن تیٚلہِ۔ یہِ آیا کتھ سمجھن؟ کٔژ چکر گژھن؟ ستھ چکر۔ مگر ییٚمہِ ساتہٕ أسۍ حجرِ اسودٕ پٮ۪ٹھ شروٗع کران چھِ، حجرِ اسود ییٚتٮ۪ن۔ پتہٕ یہِ بیٛاکھ کوٗن، یَس، پتہٕ یہِ بیٛاکھ، پتہٕ کٔژ؟ یَتھ چھِ وَنان ژوٗرمِس کوٗنَس رُکنِ یمانی۔ رُکنِ یمانی۔ اوٚتَتھ تام چھُ سیوٚدُے پَکُن۔ یِم زٕ کوٗن منٛزٕ یِن نا خانہ کعبٕکۍ، حجرِ اسود پتہٕ، یِم چھِ سیوٚدُے پَکٕنۍ۔ دعا وغٲرٕ تھٲیِو تُہۍ جٲری۔ رُکنِ یمانیَس نِش ییٚمہِ ساتہٕ واتہِ، سُنت چھُ، فرض چھُنہٕ، وٲجِب چھُنہٕ، سُنت چھُ ییٚمِس یُس اوٚتَن رُکنِ یمانیَس نِش واتہِ، یہِ ڈالہِ اَتھٕ۔ یہِ ڈالہِ، بوس ووس چھُنہٕ کرُن۔ مگر ییٚمِس نہٕ موقعہٕ اوٚتَن میلیو، زَن چھُ دوٗر یا رَش چھُ اَتٮ۪ن، یہِ پَکہِ سیوٚدُے۔ أمِس چھُنہٕ اَتھَس مۄنۍ وۄنۍ یِتھ پٲٹھۍ وۄنۍ ژور طریٖقہٕ، وۄنۍ اَتھ چھُنہٕ کٕہٕنۍ طریٖقہٕ۔ گوٚو رُکنِ یمانیَس یُس یہِ استلام کرُن چھُ، یہِ کَتٮ۪ن چھُ اَسہِ کرُن؟ ہاں؟ حجرِ اسودس اور بیٚیہِ رُکنِ یمانس، مگر اَتھَے یوت ڈالُن، اگر موقعہٕ میلیو۔ اگر نہٕ میلیو، تیٚلہِ گوٚو یِمن ترٛٮ۪ن جاین وَسہِ، ییٚلہِ تام رُکنِ یمانیَس تام واتہِ، اوٚتَتھ تام یُس دعا أمِس خۄش کرِ تلاوت۔ مگر یَتھ رُکنِ یمانی پٮ۪ٹھ چھُ أمِس بیٚیہِ حجرِ اسود وۄنۍ واتُن۔ اَتھ درمیان چھُ بہتر دعا ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یِہوٚے کٔرِو رِپیٖٹ، یوٚتَتھ تام حجرِ اسودس نِش بیٚیہِ واتہِ۔ اگر بدل کانٛہہ دعا تہِ پرِ، ممٲنیت چھنہٕ کینٛہہ، مگر یہِ دعا ہیٚچھنٲے محمد رسول اللہ۔ بہتر چھُ یِہوٚے دعا منٛگُن یُس پیغمبرو منٛگمُت آسہِ، ییٚمِچ تعلیٖم پیغمبرن کٔرمٕژ آسہِ صلی اللہ۔ بلکہِ اتھ دعاہس چھو زبردست عظمت بیان کران حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، کہِ دۄہ اکہِ گٔیہِ أکِس صحابیس بیمٲرۍ ہٕنٛز عیادت کرنہِ محمد رسول اللہ۔ یہِ بیمار وٕچھُکھ واریاہ کمزور۔ چھُنہ کٲشِر پٲٹھۍ وَنان، ہے، بِسترس گوٚمُت لٲرِتھ، واریاہ کمزور۔ بلکہِ جانور چھُنہ آسان سُہ، دَپان، أمِس ٲس یِہوٚے حالتہ گٔمٕژ۔ ہاں، پیغمبرن ووٚنمَس، تعجب گوٚو پیغمبرس، یہِ کیٛازِ چھُ یوٗت کمزور گوٚمُت؟ چھُنہ؟ دوٚپُس، ہے، ژٕ ما اوسُکھ کانٛہہ دعا منٛگان؟ یہِ چھُ زبردست چیٖز۔ فرموس، اہن حظ یا رسول اللہ۔ دوٚپُس، کیٛاہ دعا اوسُکھ منٛگان؟ بس، پروردگار، اگر مےٚ ژٕ گۄناہن ہُنٛد سزا دِکھ، سُہ تہِ لٲزِ مےٚ دُنیاہَس منٛز۔ استغفر اللہ۔ حالانکہ یہِ چھُ بظٲہِر جان باسان، چھُنہ؟ یعنی أمِس چھُ رۄب سُنٛد خوف، دوٚپُس، نہ، اگر اللہ تعالیٰ سزاہَس پٮ۪ٹھ یِیہِ، کانٛہہ اَنہِ بار، کانٛہہ کَرِ برداشت؟ دوٚپُس، یہِ دعا گژھِ نہٕ منٛگُن۔ پتہٕ ہیٚچھنٲے محمد رسول اللہ، فرمان، ییٚلہِ دعا ژےٚ منٛگنُے اوسُے نا، ژےٚ کیٛازِ ووٚنُتھ پروردگار، مےٚ تُل نا سزا دُنیاہسٕے منٛز؟ ژٕ منٛگزِ، اللہم آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا۔ حدیث منٛز چھُ اللہم آمُت اور قرآنس منٛز کیٛاہ چھُ؟ ربنا، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ربس منٛگ، پروردگار، مےٚ کر دُنیاہُک خٲر تہِ نصیب اور ٲخرتُک خٲر تہِ نصیب۔ رب سٕنٛدِ رحمت نِش گژھِ نہٕ نا اُمید گژھُن۔ یِم چھِ تِم لوٗکھ یِم دعا کران، یِم رب سٕنٛدِ رحمت نِش نا اُمید گژھن۔ گوٚو، اوٚتتھ تام کٔر اَسہِ کٔژ چکر؟ اکھ، اور یِتھے پٲٹھۍ کرو وۄنۍ کٔژ؟ ستوے چکر۔ استلامس ؤنۍ أسۍ ژور طریٖقہٕ۔ اگر پرٛٮ۪تھ کُنہِ چکرس تہِ کرِ حجرِ اسودس پٮ۪ٹھ استلام، ژورو طریٖقو منٛز اکھ طریٖقہٕ جٲیز۔ اور رُکنِ یمانیس منٛز یُس ووٚنمُت کہِ تٔمِس یُس قریٖب واتہِ، سُہ ڈالہِ اتھٕ۔ بس، بیٚیہِ چھُنہٕ تتھ کٕہٕنۍ طریٖقہٕ۔ حظ، وۄنۍ چھِ کینٛہہ عٲلِم وَنان، دَپان، اَتھ چھُ آسان عطر۔ اگر ہسا اَتھ یِم احرامٕکۍ یِم واریاہ کَتھ چھِ۔ اکھ گوٚو اِنسان لاگہِ عطر، لاگہِ۔ تَتھ چھا؟ یہِ کَتٮ۪ن چھِ منع؟ کَتٮ۪ن؟ چلو، یہِ چھُ مسلہٕ آو نا بہتر، جزاک اللہ خیر۔ ییٚمہِ ساتہٕ أسۍ احرام لباس لوگ، یہِ لوگ مُمکِن اَسہِ ہوٹلَس منٛز، پَرواے چھُنہٕ کینٛہہ، مگر اَصٕل پابنٛدی کَتٮ۪ن گژھِ سٹارٹ؟ اَتھ صوٗرتَس اندر چھُ لباس احرامَس ہٮ۪کو نہٕ أسۍ یہِ لٲگِتھ، عطر ہٮ۪کو نہٕ لٲگِتھ کینٛہہ۔ ماجٮ۪ن بیٚنٮ۪ن تِم کَرن احتراز اَمہِ نِش، تِم لاگنٕے نہٕ۔ لیکن جسمس ہٮ۪کو تَمہِ ساتہٕ تہِ لٲگِتھ۔ کَتٮ۪ن؟ سرٛان کوٚر نا، جسمس ہٮ۪کو لٲگِتھ، مگر لباس احرامس لاگو نہٕ۔ مگر بیٛاکھ چیٖز گوٚو، نہ، مےٚ لاریو بیٚیہِ سُنٛد۔ تۄہہِ چھا سمجھ یِوان؟ مطلب، شخص اکھ چھُ، أمۍ چھُ واریاہ، اَتہِ ٲس تَتیُک آسہِ سعودی عربُک کانٛہہ جان خۄجہِ پکان، یا کانٛہہ حٲج صٲبٕے کُنہِ مُلکُک، أمِس چھِ عطرا لٲگِتھ تیٖژ زیادٕ، بہٕ چھُس أمِس پکان، یہِ لٔج مےٚ۔ مےٚ کیٛاہ چھُ اَتھ منٛز خطا؟ سمجھ آو؟ وۄنۍ چھُ مےٚ سُنت انجام دیُن، کٲنٛسہِ چھِ اَتھ عطر لٲجمٕژ، بہٕ گژھا محروٗم اَمہِ نِش؟ گوٚو، اِنسان گژھِ نہٕ اَتھ معاملس اندر عمدن اَژُن۔ کینٛہہ، تیٚلہِ چھُ غلط۔ نتہٕ اگر غٲر عمداً بیٚیہِ سُنٛد معاملہٕ گژھان چھُ دٲخل، بہٕ گژھٕ نہٕ سنت نِش محروٗم۔ واضح گوا؟ بسم اللہ۔ کٔژ چکر کٔرۍ اَسہِ؟ ستھ چکر مۄکلٲے۔ وۄنۍ چھُ أتھۍ چکرس دوران بسا اوقات ممکن تۄہہِ لوگوُ اوٚڑ گٲنٛٹہٕ گوٚو، اتہِ پٔرٕکھ بانگ نٮ۪مازِ ہٕنٛز۔ چھُنہ، بعضے ہیٚکہِ نہ یہِ تہِ گٔژھِتھ دوران۔ اور یہِ چھُ یتھ طواف قدومس تہِ، کُنہِ تہِ طوافس منٛز یہِ مسلہٕ یِوان کہِ أسۍ چھِ طواف کران، اَسہِ کٔرۍ ترٛےٚ چکر، پٮ۪ٹھے پٔرٕکھ بانگ، اَسہِ کوٚر وۄنۍ بیٛاکھ چکر اَتھِ، پٮ۪ٹھے پٔرٕکھ وۄنۍ تکبیٖر تہِ۔ نٮ۪ماز لٔجا؟ نٮ۪ماز لٔج، اَمیُک معنی گوٚو طواف کر بنٛد۔ صفس منٛز اژ، پر نٮ۪ماز باجماعت، یا بسا اوقات چھُ اچانک کانٛہہ جنازٕ یِوان، کر طواف بنٛد اور جنازس منٛز گژھ شٲمِل۔ سلام پھِر، ژٕ کر اتی پٮ۪ٹھ سٹارٹ۔ یعنی اگر ترٛےٚ چکر گٔمٕتۍ چھِ، امہِ پتہٕ چھِ ژورے۔ اگر ژور گٔمٕتۍ چھِ، امہِ پتہٕ کٔژ چھِ؟ ییٚتٮ۪ن ژےٚ ختم کوٚرمُت چھُے، تٔتھی کر بیٚیہِ سٹارٹ۔ واضح گوا؟ اس لیے طواف چھُنہٕ پھُٹان امہِ سۭتۍ، مگر یاد تھٲیزیو کہِ یُس اضطباع ووٚن نا کہِ یہِ ہسا چھُ احرام، یہِ ہسا یہِ نٔر کڑٕنۍ یِتھ پٲٹھۍ، ہا؟ اگر نٮ۪مازِ ہُنٛد ٹایم آو، نٮ۪ماز لٲجِو یا جناز، تمہِ ساتہٕ پھِرزیو یہِ برابر۔ یہِ آیہِ کتھ سمجھن؟ پتہٕ ترٛٲیزیو بیٚیہِ یَلہٕ۔ واضح گوا؟ امہِ پتہٕ چھِ أمِس نٮ۪مازِ زٕ رکعت پرنہِ مقام ابراہیمس پتہٕ کنہِ۔ یہِ چھُ مقام ابراہیم، یہِ گژھِ تۄہہِ واضح تتٮ۪ن تہِ، اتھ پتہٕ کنہِ۔ گوٚو، بلا تشبیہ، مےٚ کوٚر خانہ کعبہ، ییٚتٮ۪ن چھُ یہِ ہسا یہِ خانہ کعبہ، اتٮ۪ن چھُ سُہ مقام ابراہیم، بہٕ پرٕ ییٚتٮ۪ن نٮ۪ماز پتھ کنہِ۔ وۄنۍ چھُ بسا اوقات، وۄنۍ چھُ تتہِ بسا اوقات رش آسان، یا یُس یہِ سٔرکٕل چھُنہ طوافُک، یہِ چھُ اوٚتَتھ تام برابر، اَمہِ ہیوٚر تہِ۔ گوٚو، اَتٮ۪ن ہیٚکہِ نہٕ مےٚ وۄنۍ جاے یِتھ۔ اَتھ چھِ وۄنۍ زٕ طریٖقہٕ۔ اَکھ گوٚو، بہٕ کَرٕ بیٚیِس تہِ لَتہٕ مۄنٛڈ، پانَس تہِ کَرناو، مگر بہٕ مانہٕ نہٕ کہِ مےٚ چھِ پَرنہِ أتی۔ اور واریاہ حٲج چھِ کَران، یہِ چھُ حرام۔ بیٚیہِ سٕنٛدِ خٲطرٕ مہ کر مُشکِلات کھڑا۔ بیٚیہِ ییٚلہِ ژےٚ تہِ دَکہٕ دَکہٕ لَگی، ژٕ کۄس نٮ۪ماز پَرَکھ؟ چھےٚ نہ؟ عبادت چھِنہ، اتھ عبادت گژھِ نہ تقدس تہِ روزُن۔ بیٚیہِ چھُکھ بیٚیِس مُشکِلات پٲدٕ کران، اس لیے مسجد حرام کِس کُنہِ تہِ حصس منٛز ہٮ۪ککھ ژٕ نٮ۪مازِ زٕ رکعت پٔرِتھ، کٕہٕنۍ پرواے چھُنہٕ۔ یورٕ آو کوسچن حظ، اگر حظ اَسہِ یاد روٗد نہٕ کہِ اَسہِ یہِ ہسا یہِ کٔژ چکر کٔرۍ، آ، واریاہ اصل۔ تیٚلہِ کیٛاہ کرو؟ یہِ ہیٚکہِ واریاہن جاین، چلو، یہِ ٹھیٖک سوال، واریاہ بہتریٖن سوال۔ بسا اوقات چھُ، یہِ وَنو بہٕ بیٛاکھ تہِ، وۄنۍ پیوٚو مےٚ ذہنَس اندر، کٲنٛسہِ چھُ شخص، ہے، مےٚ روٗد تَمہِ ساتہٕ سُہ نیت کرنَے، یہِ تہِ ہیٚکہِ نہ باسہِ گٔژھِتھ۔ گاڑِ کھوٚت مقامِ ذوالحلیفہ، دوٚپُن، ہے، مےٚ گٔے، دَپان چھُس، مۄکلے أسۍ۔ لیکن یِم الفاظ چھِ بہتر ییٚمہِ ساتہٕ یاد روزان وَنٕنۍ۔ اگر مٔشِتھ گوٚو، پرواے چھُنہٕ کینٛہہ، انشاءاللہ۔ یہِ سوال کیٛاہ چھُ وۄنۍ تۄہہِ؟ اگر چکر مٔشِتھ گوٚو، یہِ چھُ سُہ نٮ۪مازِ ہُنٛد حُکُم اتھ۔ بِنا کرو یقیٖنس پٮ۪ٹھ، یعنی انسان، اَسہِ چھِ وٕنکٮ۪ن دِگر نٮ۪ماز کٔژ پرنہِ؟ ژور رکٲژ۔ مگر مےٚ گوٚو شک، مےٚ ما پرِ ترٛے کِنہٕ پرٮ۪م ژور؟ یقیٖن کتھ پٮ۪ٹھ چھُ؟ ترٛےٚ چھِ کلیئر، ترٛٮ۪ن پٮ۪ٹھ ما شک؟ گوٚو بہٕ یِم ترٛےٚ نِمہٕ مُجرا، ژوٗرِم پرٕ پتہٕ۔ یِتھے پٲٹھۍ بِنا کر یقیٖنس پٮ۪ٹھ، مےٚ کٔریا شےٚ کِنہٕ ستوے کٔرۍ، مثال۔ دَپہِ نہ، شٮ۪ن پٮ۪ٹھ چھُنہٕ یہِ ہسا یقیٖن، شٮ۪ن پٮ۪ٹھ چھُنہٕ شک، اکھ چکر کرِ علاوٕ، مۄکلہِ کتھ انشاءاللہ۔ واضح گوا؟ ستوٕنی ہیٚکہِ کٔرِتھ، کِہیٖنۍ پرواے چھُ۔ نہ، نہ، مےٚ ووٚن، مےٚ ژور طریٖقہٕ ؤنۍ، مےٚ کَرے، مےٚ ہوو اَکُے اَتھ، مےٚ ہوو اَکُے اَتھ۔ جزاک اللہ۔ ٹھیٖک چھا؟ آ، بسم اللہ، بسم اللہ۔ کٔرِو، کٔرِو سوال۔ ہاں؟ مٲلِس ماجہِ خٲطرٕ کیٛاہ کٔرِو؟ یِم مسلہٕ چھِ اَصٕل، مگر یِم تُلِو تُہۍ لاسٹَس، یَتھ گژھِ ترتیٖب تۄہہِ سَمجھن، یِم چھِ اَصٕل سوال۔ تہٕ وۄنۍ گژھٕ بہٕ مقامِ ابراہیمس پتہٕ، اگر نہٕ اَتٮ۪ن مےٚ موقعہٕ میلہِ، بہٕ ہٮ۪کہٕ کُنہِ تہِ جایہِ مسجد حرامس اندر یِم نٮ۪مازِ زٕ رکٲژ پٔرِتھ۔ بہتر چھُ اگر یاد آسہِ گۄڈٕنِچ رکٲژ سورہ فاتحہ، پتہٕ پرِ قل یا ایھا الکافرون۔ دوٚیمہِ رکٲژ سورہ فاتحہ، پتہٕ قل ھو اللہ احد۔ اگر نہٕ کٲنٛسہِ یاد آسہِ یا مٔشِتھ گوس، بدل سوٗرٕ ژوٚرُس نیٖرِتھ، تۄہہِ آو سمجھن، کانٛہہ پرواے چھُنہٕ، نٔو چھَنہٕ پرنٕچ ضروٗرت، انشاءاللہ۔ آبِ زمزم چھُ، تۄہہِ آسن کٕہٕنۍ مسلہٕ چھُنہٕ، مگر بیرٕ ویرٕ گژھِ نہٕ لاگٕنۍ۔ آرام سان وۄنۍ ییٚتٮ۪ن میلے تٔتھی جاے، امہِ پتہٕ چھُ أمِس بُنیٲدی صفا مروہ۔ صفا مروہس پٮ۪ٹھ واتہِ یہِ، اور ییٚمہِ ساتہٕ گۄڈٕ کوٚت واتہِ یہِ؟ صفاہس پٮ۪ٹھ۔ یہِ وَنہِ، "أبدأ بما بدأ الله"۔ رۄبہٕ، بہٕ کَرے تِتھَے پٲٹھۍ شروٗع، یِتھ پٲٹھۍ ژےٚ کوٚرمُت چھُے۔ تہِ کیٛاہ گوٚو؟ قرآنِ مجیدن ییٚمہِ ساتہٕ صفا مروہُک تذکرٕ کوٚرمُت چھُ، تَتٮ۪ن کَمیُک تذکرٕ چھُن گۄڈٕ کوٚرمُت؟ "إن الصفا والمروة من شعائر الله"۔ گۄڈٕ تذکرٕ کَمیُک چھُ؟ صفا۔ اس لیے شروٗع کَتہِ پٮ۪ٹھ کَرو أسۍ؟ صفاہَس پٮ۪ٹھ ییٚمہِ ساتہٕ کھٔسِو، تَتہِ چھُنہٕ وۄنۍ تیوٗت بوٚڑ پہاڑ کینٛہہ، لیکن سُہ تھزر چھُ موٗجوٗد، نِشٲنی چھِ موٗجوٗد۔ اَمہِ ساتہٕ کھٔسِو، اَمہِ پَتہٕ کٔرِو تُہۍ کَتھ خانہ کعبَس کُن بُتھ۔ خانہ کعبہ چھُ چوٗنٛکہِ عمارت تہِ واریاہ وسیع، ضخیٖم، باردار۔ بسا اوقات چھُ مُمکِن تۄہہِ پیٚیہِ نہٕ خانہ کعبس پٮ۪ٹھ نظر کینٛہہ، کیٛازِ ستوٗن چھُنہ لٔگِتھ، مگر بُتھ کوکُن کوٚروٕ؟ پٔرِو ترٛیٚیہِ لٹہِ اللہ اکبر۔ ییٚمہِ ساتہٕ شروٗع کٔرِو، اَمہِ ساتہٕ پٔرِو، "أبدأ بما بدأ الله، إن الصفا والمروة من شعائر الله"۔ بس یُتُے، پوٗرٕ آیہِ کریٖم چھُنہٕ پَرُن۔ خانہ کعبس کوٚر بُتھ، اَمہِ پتہٕ چھِ اَتٮ۪ن لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل۔ یِم تہِ دعا ثٲبت چھِ، اس لیے تَتھ پٮ۪ٹھ کھٮ۪مو نہٕ أسۍ ٹایم کینٛہہ، برابر وٕچھزیو، یِم دعا پٔرۍزیو۔ وۄنۍ چھُنہٕ کٲنٛسہِ یاد، اگر بدل دعا پَرِ، انشاءاللہ عمرہس گژھِ نہٕ بہتر پرواے۔ مگر بہتر چھُ کہِ یِم دعا، تِکیٛازِ تۄہہِ چھُو عظیٖم عبادتس گژھُن۔ عظیٖم عبادت، یِم لۄکٕٹۍ لۄکٕٹۍ دعا یاد کرٕنۍ چھِنہٕ مُشکِل۔ اَمہِ پتہٕ کٔرِو تُہۍ دعا پوٚرُو، یہِ پٔرۍزیو کٔژِ لٹٮ۪ن؟ ترٛیٚیہِ لٹٮ۪ن، اور اَمہِ پتہٕ ؤسۍزیو تُہۍ مروہ کُن۔ صفا مروہس درمیان چھےٚ دۄن جاین سبز لایٹ۔ تۄہہِ چھِ حظ کُنہِ جایہِ ییٚتٮ۪ن؟ بیٛاکھ کوسچن حظ چھُ ییٚتہِ حظ۔ یہِ کیٛاہ چھُ یہِ؟ بیٛاکھ کوسچن حظ چھُ ییٚتہِ حظ۔ فرمٲیِو۔ ییٚمہِ ساتہٕ اَسہِ یہِ آبِ زم زم چیوٚو تہٕ بیٚیہِ چھینٛٹہٕ وینٛٹہٕ لاگہِ بٕتھِس پٮ۪ٹھ، اَمہِ پَتہٕ چھُ اَسہِ بیٚیہِ استحرام کَرُن، ییٚمہِ ساتہٕ أسۍ صفا مروہ کرنہِ گژھو؟ آ، بعض احادیثن اندر چھُ آمُت، اصل سوال۔ سُہ چھُنہٕ آبِ زم زم پتہٕ کینٛہہ، اگر واقعی استلام کرِ، سُہ چھُ نمازِ دۄیو رکٲژو پتہٕ۔ یہِ چھُ ٹھیٖک، اصل مسلہٕ گوٚو یہِ مت۔ یعنی اگر کانٛہہ شخص طواف کعبہ چھُ مۄکلان، پتہٕ چھُ مقام ابراہیمس پتہٕ کٔژ رکٲژ؟ اور امہِ پتہٕ چھُ وۄنۍ بیٚیہِ استلام کتھ کران؟ حجر اسودس۔ یہِ چھُ صحیح، واریاہ بہتر۔ ییٚتٮ۪ن چھِ یِمو لایٹ تھٲومٕژ، سبز لایٹ۔ تہٕ امہِ پتہٕ پٔکِو کینٛہہ میٖٹر تہٕ بیٚیہِ تہِ چھِ سبز لایٹ۔ یہِ سبز لایٹ، یعنی بلا تشبیہ، یہِ چھُ حجر اسود، أسۍ سیوٚدُے پکان، یتھ تھمس تہٕ یتھ تھمس چھِ منٛز سبز لایٹ لٲگِتھ۔ یہِ اشارٕ چھُ اَسہِ ہاوان کہِ اتٮ۪ن گوٚو تیز پکُن۔ اتٮ۪ن گوٚو، مگر یہِ چھُ خواتین ہٕنٛدِ خٲطرٕ، یہِ چھُ مردن ہٕنٛدِ خٲطرٕ، تِم تُلن تیز قدم اتھ درمیان اور امہِ پتہٕ پکن بیٚیہِ نارمل انداز۔ اتھ اندر چھُ بسا اوقات واریاہ رش آسان، تۄہہِ سمجھن؟ یا اسہِ چھِ بُزرگ سۭتۍ آسان، مےٚ چھِ تٔمِس تھپھ کرٕنۍ، تمہِ ورٲے چلہِ نہٕ کینٛہہ، تیٚلہِ گوٚو لوٚتُے پکُن۔ یا اگر مُمکِن جاے آسہِ بہتریٖن، رش آسہِ نہٕ زیادٕ کینٛہہ، مےٚ چھِ مثال بُزرگ سۭتۍ، بچی سۭتۍ، خاندارٮ۪ن سۭتۍ، دَپُس، مےٚ چھُ ییٚتٮ۪ن تیز پہن پکُن، بہٕ پکے تیز، ژٕ یہِ وارٕ وارٕ، بہٕ پیارے ہُتٮ۪ن۔ کیٛازِ بسا اوقات چھِ گُنجٲیِش آسان، لیکن رشس منٛز کٔرۍزیو نہٕ تہِ کینٛہہ۔ رشس منٛز وٲتِو تُہۍ کوٚت تام تہِ، یِم روزن واریاہ پتھ۔ لیکن بسا اوقات چھِ گُنجٲیِش آسان، تُہۍ پٔکۍزیو تیز تہِ، ہُتٮ۪ن پیٲرۍزیوکھ، پتہٕ رٔٹۍزیوکھ تُہۍ خواتیٖن بیٚیہِ۔ یا بُزرگ چھُ، سُہ چھُ پانے ہٮ۪کان پٔکِتھ وارٕ وارٕ، سُہ واتہِ انشاءاللہ۔ یِتھے پٲٹھۍ کوٚت وٲتِو تُہۍ؟ وۄنۍ وٲتِو تُہۍ مروہ۔ مروہ چھُ دعا پٔرِو یِتھے پٲٹھۍ، مگر آیہِ کریٖم چھُنہٕ تتٮ۪ن پرُن، تتٮ۪ن چھُ آیہِ کریٖم نہ صفا پرُن کینٛہہ۔ وۄنۍ امیُک معنی گوٚو، تتٮ۪ن تہِ مٔنٛگۍ مےٚ یِتھے پٲٹھۍ دعا، بہٕ آس کوٚت؟ واپس۔ یہِ گوس بہٕ یورٕ صفا پٮ۪ٹھٕ کوٚت؟ مروہ۔ یہِ گوٚو اکھ چکر برابر۔ یہِ چھُنہٕ واپسی ہُنٛد چکر ضروٗری کینٛہہ۔ گوٚو یورٕ گژھنُک تہِ چھُ، یہِ چھُ چکر برابر۔ یُس اورٕ یُن چھُ، یہِ چھُ دوٚیِم چکر۔ یہِ چھُنہٕ برابر، اَسہِ چھُ صفا بیٚیہِ واپس، سُہ گوٚو اکھ چکر، تیٚلہِ گژھن تِم 14 چکر۔ یہِ کٔژ چکر چھِ کُل؟ امیُک معنی گوٚو کہِ اگر مےٚ صفا پٮ۪ٹھ شروٗع کوٚر، تیٚلہِ کتٮ۪ن گژھِ یہِ ختم؟ ستھ چکر گژھن تیٚلہِ مروہس پٮ۪ٹھ ختم۔ اور یِتھ پٲٹھۍ چھُ انشاءاللہ تُہُنٛد عمرہ باذن اللہ مکمل۔ اَکُے چیٖز چھُ وۄنۍ، اَسہِ چھُ وۄنۍ مَس کاسُن۔ مَس کاسُن معنی گوٚو کہِ اگر کھوٗر کرو، کھوٗر کرُن چھُنہٕ ضروٗری کھوٗر، بلیڈ کرُن۔ اگر 0 نمبر مِشیٖن تہِ لگہِ، سُہ چھُ یِوان خلقس منٛز مُجرا، 0 نمبر۔ امہِ پتہٕ بہتر چھُ، زٕ طریٖقہٕ چھِ۔ اکھ گوٚو کٹِنگ کرٕنۍ مستس، وۄنۍ سۄ کٹِنگ گژھِ پوٗرٕ گژھٕنۍ، یعنی أکسٕے سایڈس نہٕ، پوٗرٕ گژھٕنۍ، پوٗرٕ مستس۔ نتہٕ گوٚو پوٗرٕ مس کاسُن، حلق کرُن۔ ترٛیٚیہِ لٹہِ چھُ دعا کوٚرمُت محمد رسول اللہ، رحمُک دعا کٔمِس؟ یُس حلق کرِ۔ فرق تَمہِ پتہٕ دوٚپُس مےٚ، یُس حلق کرِ۔ حلق کرِ اور امہِ پتہٕ چھُ فرمومُت یُس قصر کرِ۔ اور بہتر کیٛاہ گژھِ تیٚلہِ؟ أکسٕے صوٗرتس اندر چھُ قصر بہتر حلقہٕ کھۄتہٕ۔ مےٚ چھُ باسان تۄہہِ آسیو حجس جلدی پہن گژھُن۔ بعض چھِ حٲج ییٚتہِ یِم لاسٹس گژھان چھِ۔ عموٗماً یِم کمپنی چھِنہ ییٚتہِ حج کمپنی نِوان حجس، تِم چھِ لاسٹ کٮ۪ن دۄہن نِوان۔ یعنی اَسہِ کٔژمہِ چھُ حجس نیرُن؟ اَسہِ چھُ نیرُن ٲٹھمہِ۔ تِم چھِ واتناوان شیٚیمہِ حٲجس تور۔ تۄہہِ آیا کَتھ سمجھ؟ پوٗنٛژمہِ، اَتھ کٔژ دۄہ چھِ آسان منٛزٕ؟ 4 دۄہ، 3 دۄہ۔ اَمیُک معنی گوٚو، اگر أمۍ حلق کوٚر، أمِس چھُ 3 دۄہ بیٚیہِ کَرُن۔ أمِس چھُنہٕ پَتہٕ مَس آسان، اَمہِ کھۄتہٕ گوٚو، اَمہِ ساتہٕ گوٚو بہتر۔ اگر کٔژ تام دۄہٕے حجس چھِ، تیٚلہِ چھُ أمِس عمرہ کَرَن وٲلِس بہتر کیٛاہ؟ یہِ کَرِ کٹِنٛگٕے یٲژ۔ کیٛازِ؟ أمِس چھُنہ وۄنۍ حج کَتہِ بیٚیہِ کَرُن؟ حجہِ تمتع چھُس نا، اس لیے کیٛاہ چھُ بہتر؟ أکِس یِہوٚے چھِ اَکھ صوٗرت۔ لیکن اگر اِنسان حجس آو، مکہ مکرمہ عمرہ کوٚر، اَمہِ پَتہٕ چھِ 10-15 دۄہ منٛزٕ، تیٚلہِ چھُ بہتر کیٛاہ؟ حلق۔ اوٚتَتھ تام آوا سورُے سمجھ؟ خواتیٖن چھِ، یِمن چھُ اوٚنٛگجہِ گنٛڈس گۄڈٕ مس کرُن سورُے جمع، لاسٹس چھُ اوٚنٛگجہِ گنٛڈس سُم کٹ کرُن۔ وۄنۍ کیٛاہ چھِ کران تتہِ؟ تتہِ چھِ آسان أڑۍ کنچی ہٮ۪تھ، چھِنہ آسان؟ تہٕ امہِ پتہٕ چھِ بسا اوقات سانہِ بچی پردٕ تہِ تُلان، بُرقہٕ۔ تِمن چھُ باسان، کیٛازِ یِہوٚے چھِ اتھ جاے، أسۍ ہٮ۪کو نہٕ یہِ بیٚیہِ جایہِ کٔرِتھ کینٛہہ۔ نہ، تۄہہِ تہِ چھُنہٕ وٲجِب تتہِ کِہیٖنۍ۔ اگر تُہۍ صفا مروہ حدوٗدِ حرمہٕ منٛز، یعنی حرمہِ شریٖف نٮ۪بر نیٖرِو، دُکانس پٮ۪ٹھ گٔژھِو، کِہیٖنۍ پرواے چھُ، ضروٗری چھُنہٕ أتھی۔ آرام سان کٔرِو۔ یِتھَے پٲٹھۍ چھِ بیٚیہِ سٲنۍ ہمشیر بٔچی چھےٚ، یہِ دَپہِ، بہٕ کَرٕ ہوٹلَس منٛز، بہٕ گژھٕ ہا ہوٹل، تٔتی کَرِ، کٕہٕنۍ پرواے چھُنہٕ۔ یہِ چھُنہٕ ضروٗری یہِ کٹِنٛگ أتھی کَرٕنۍ کینٛہہ۔ اس لیے اگر ہوٹلَس اندر، خاص کر پنٛنٮ۪ن بٔچِیَن چھُس بہٕ وَنان کہِ تۄہہِ منٛز چھا کانٛہہ حجَس گژھن وول کِنہٕ ویسے چھِو تُہۍ جمع؟ ہاں؟ اچھا، ماشاء اللہ۔ چلو، اللہ تعالیٰ تھٲینو قبوٗل۔ تہٕ یِم اگر ہوٹلَسٕے منٛز گژھن اور تَتٮ۪ن تہِ کَرن کٹ، سُے چھُ یِہِنٛدِ خٲطرٕ زیادٕ بہتر۔ ٹرمر چھُ ییٚتہِ اَسہِ آسان مثال، تَتھ چھُنہٕ منٛزٕ زیٖرو آسان کینٛہہ، تَتھ چھُ اَکہِ پٮ۪ٹھ سٹارٹ۔ آ، تیٚلہِ یی سُہ کٹ مُجرا۔ آ، تَتہِ چھےٚ مِشیٖن، اگر زیٖرو ڈِگری، تیٚلہِ چھُنہٕ کھوٗر لاگنٕچ ضوٚرَتھ، سُہ چھُ حلقس منٛز یِوان۔ ٹھیٖک چھُ۔ اَمہِ پَتہٕ چھُ وۄنۍ تۄہہِ حجٕکۍ معاملات، وۄنۍ چھُو تۄہہِ حجَس پیارُن، چھُنہ؟ 10 دۄہ ٲس نا، 15 دۄہ آسہٕ نا، سُہ چھُو تُہی زانان کِتھ پٲٹھۍ آسیو تۄہہِ پروگرام۔ مکہ مکرمس اندر ییٚلہِ یہِ أسۍ یِم دۄہ گُزاران چھِ، اَتی پٮ۪ٹھ چھُ اصلی خطرناک مرحلہٕ شروٗع گژھان۔ خاص کر کٲشِرۍ۔ لڑایہِ تہِ چھِ ہوٹلن منٛز وۄتھان۔ زٕ نفر چھِ نیران جناب، ییٚلہِ بٲژ زٕ باسے، یعنی یہِ چھُ پریکٹِکل، چھُنہٕ یعنی کتھا بوٗزمٕژ کینٛہہ۔ زٕ بٲژ، یِمو زندگی گُزٲرمٕژ چھَنہ، یِم چھِ نیران ہوٹلہٕ منٛزٕ، اَسہِ چھِ کیٛاہ تام یہِ فلٲنۍ چیٖز اوٚن، فِستٲنۍ، یِمن چھِ لڑٲے گژھان برابر مارکیٹسٕے منٛز۔ اکھ بٲژ چھُ گۄڈٕ یِوان، بیٛاکھ چھُ پتہٕ پتہٕ آسان پکان۔ یہِ گوٚو دۄن بٲژن ہُنٛد۔ یُس یہِ سفرس اندر چھُنہ ونان، دپان انسان چھُ سفرس منٛز تیزان۔ تیز، یہِ گوٚژھ نہٕ قٲیدٕ بناوُن کینٛہہ، مگر بسا اوقات ہیٚکہِ سفرس منٛز یہِ۔ رسول صلی اللہ علیہ وسلم فرماوان، یہِ ہسا چھُ قطعة من العذاب، یہِ ہسا چھُ عذابُک اکھ حصہٕ اکھ۔ یِمنٕے حالاتن اندر چھُ وٕچھُن، یہِ نہ وَنہٕ مےٚ کہِ عظمت حج گوٚژھ گۄڈٕ اصل۔ وٕچھِو، یِم مےٚ مسٲیِل وَنہٕ، مُمکِن بوٗزِو تُہۍ اَمہِ وَرٲے تہِ، کِتابہِ منٛز تہِ پٔرِو۔ یہِ عظمت حج گوٚژھ بُنیٲدی دِلن اندر جاے رَٹُن، تیٚلہِ گژھن نہٕ یِم مسٲیِل اَسہِ۔ مارکیٹن منٛز آسان نژان ٹایم، اَڑٮ۪ن چھُنہٕ اکثر نٮ۪مازٕے حرمس منٛز یِوان۔ وۄنۍ تُہۍ چھِو مےٚ وٕنکٮ۪ن بوزان، وٕنکٮ۪ن گژھِ نہٕ تۄہہِ یقیٖن، مگر کُنہِ ساتہٕ ما یِمہٕ یتھ مسجد منٛز بہٕ بیٚیہِ، تَمہِ ساتہٕ کانٛہہ حٲج ما سمکھِ، دَپہِ ہا مولوی صٲب پوٚز حض ووٚنُتھ۔ تکبیٖرِ تحریٖمہ چھُ اکثر حٲجن راوان، وۄنۍ کیٛاہ فٲیدٕ درٛاو؟ نہ، تُہۍ وٕچھِو، بہٕ وَنہٕ نہٕ نعوذ باللہ حج چھُ کٲنٛسہِ بٲطِل گژھان، مگر یہِ چھُنہٕ یِمن 20 دۄہن ہٕنٛدِ خٲطرٕ تہِ تیار، مےٚ گوٚژھ حج کم سے کم کیٛاہ تکبیٖرِ تحریٖمہ میلُن۔ أمِس حٲجِس کیٛاہ ؤنِو تُہۍ؟ یُس صُبحس تہِ چھُ آسان مارکیٹس اندر، شامس تہِ مارکیٹ نژان۔ حالانکہ رسول صلی اللہ علیہ وسلم چھُ فرمان، مارکیٹ چھےٚ بدتریٖن جاے، چھا؟ اور ساروی کھۄتہٕ بہتر جاے کۄس؟ مسجد۔ مگر یُس مسجد حرامس منٛز آسہِ، أمِس کیٛاہ ؤنِو أمِس حٲج صٲبس تُہۍ؟ سامان ہیوٚن چیٖز گۄناہ چھُنہٕ کینٛہہ، کٕہٕنۍ گۄناہ چھُنہٕ۔ مگر یہِ ما معنی گوٚو 40 دۄہن آز مارکیٹسٕے منٛز۔ ہے، وارٕ وارٕ سۄمبراوو۔ ہے، دۄن ترٛٮ۪ن دۄہن نیر، اَکہِ دۄہ تُل تہٕ ہے۔ وَتہِ پکان پکان سامان ہٮ۪وان۔ اکھ دۄہ اگر خاص تہِ ہیوٚن چھُ، اَکہِ دۄیہِ لٹہِ نیرِ۔ 40 دۄہن چھِ آسان عموٗماً مدیٖنس اندر تہِ، مکس اندر تہِ۔ پتہٕ یِوان، ہے، مےٚ حض اوس یہِ ٹُتھ برٛش ہیوٚن۔ تہٕ سمجھان، رالن دۄن، أتھۍ پٮ۪ٹھ چھِ نٮ۪ماز تہِ أمِس گٔمٕژ۔ آ، پتہٕ آسہِ اَسہِ سامان، ما اَسہِ کَرے بَڑٕ چالٲکی، اوترٕ اوس یہِ وَنان 3 ریالہٕ، پتہٕ نٔژ اَسہِ گٲنٛٹہٕ، نٮ۪ماز تہِ گٔے، مگر 2 ریالَن ہُنٛد۔ تۄہہِ چھا سمجھ یِوان؟ یعنی أمِس چھُ باسان، مےٚ کوٚر بوٚڑ بار یہِ ہسا یہِ طے مسلہٕ، مےٚ بچٲو ریال۔ یہِ چھِ شرمہِ ہٕنٛز کتھ، حقیٖقتاً۔ ییٚمۍ یوٗت سفر آسہِ کوٚرمُت، رۄپَے آسہِ خرٕچ کٔرمٕژ، أکِس فریض، یہِ چھُ فریضہ حج، ییٚمِس طاقت آسہِ نا، تٔمِس چھُ اللہ تعالیٰ ہن عمرِ منٛز اَکی لٹہِ تھوٚومُت۔ کِنہٕ زیادٕ چھُنس تھوٚومُت؟ اَکی لٹہِ۔ أمِس چھَنہٕ اَمِچ قدر تہِ وٕنکٮ۪ن۔ اس لیے اتھ تھٲیزیو خیال، بڑٕ اہم۔ مسجد مدینہ منورس اندر، ییٚمیُک تذکرٕ أسۍ انشاءاللہ کرو، مدینہ منورس اندر نمازن ہٕنٛز یہِ ہسا یہِ، بلکہِ کوٗشش کرٕنۍ، یہِ کُس معاملہٕ چھُ، تہجد ہیٚکہِ انسان پٔرِتھ، نمازِ رکعت 8 چھےٚ پرٕنۍ۔ کوٗشش کٔرِو۔ مےٚ چھِ واریاہ یِم بہٕ زانکھ، تِمن چھُ اللہ تعالیٰ ہن یہِ تہجدٕچ نعمت عطا کٔرمٕژ حجسٕے دوران۔ پتہٕ ترٛوو نہٕ تِمو کینٛہہ، مگر کم سے کم اتہِ تہِ ہیٚکہِ نا پٔرِتھ۔ آمُت کمہِ خٲطرٕ چھُ یہِ؟ پتہٕ ییٚمہِ ساتہٕ مُشکِلات گژھان چھِ حٲج صٲبس، أمِس آسان گرِکیو ووٚنمُت شُرٮ۪و تہِ، "ہے پاپا، دُعا کٔرۍ زِ۔" تِمن تہِ آسان وَنان، پتہٕ چھُ آسان وَنان، "یِموٕے شُرٮ۪و لوٚگُس تاونس۔" چھُنہ؟ تِم دَپان، "یہِ آسہِ اَسہِ پاپہٕ کران کَتہِ؟ دُعا۔" وٕچھ، کیٛاہ چھُ آسان وَنان۔ مگر بُنیٲدی 99% پریشٲنی چھِ آسان پانے کھڑا کَرِمٕژ۔ تۄہہِ آو سمجھ؟ اس لیے ییٚمہِ ساتہٕ بد دُعا نیرِ کُنہِ ساتہٕ، غلط لفظ، کٲشِر چھِ لڑٲے آسان پانہٕ ؤنۍ، بٲژ زٕ کران لڑٲے۔ اور واریاہ لڑایہِ چھِ اَسہِ حجس درمیان، تِم ژَجہِ نہٕ پتہٕ عمرن ییٚتہِ کٔشیٖرِ منٛز، تِم روز برابر موٗجوٗد۔ کیٛازِ یِمن چھِ تَتہِ گٔمٕژ لڑٲے۔ یعنی یہِ قباحت چھِ أمِس زندگی منٛز وۄنۍ لاریمٕژ، أمِس چھِنہٕ ختمٕے گژھان۔ الا اتھ چیٖزس گژھن خبر یہِ ما چھُ رۄب سٕنٛدِ طرفہٕ عذاب تہِ تیٚلہِ، یعنی ژٕ کتٮ۪ن گوٚکھ جُدا، پتہٕ دیُتنَے نہٕ، میلنَے اللہ تعالیٰ۔ أسۍ وٲتۍ حظ، گۄڈٕنیتھ واتاو أسۍ یہِ حظ یہِ مدینہ شریف، پَتہٕ گٔے أسۍ مکہ۔ مدینہ شریفس منٛز ؤنۍ تو۔ نہ، تور یِمو نہ أسۍ۔ پلیز، توٚت وٲتۍ کیٛاہ؟ تور یِمو نہ أسۍ۔ مےٚ گۄڈَے ووٚن، مےٚ دوٚپ، چوٗنٛکہِ یہِ چھُ اَصٕل چیٖز، اَمہِ موٗجوٗب کوٚر مےٚ، مُمکِن پگاہ ما آسہِ کانٛہہ حٲج یُس ڈایریکٹ مکہ تٔمِس نِن۔ چھُنہ، تٔمِس چھُنہ یِہوٚے مرحلہٕ۔ کینٛہہ پرواے چھُنہٕ۔ وۄنۍ یِم سر 8-10 دۄہ اَتٮ۪تھ وۄنۍ اَسہِ میلے ریسٹ نہ، اَتھ منٛز ہٮ۪کوا مٲلۍ سٕنٛدِ خٲطرٕ عمرہ کٔرِتھ؟ یہِ چھُ اَصٕل مسلہٕ۔ کٕہٕنۍ مسلہٕ چھُنہٕ۔ اگر اِنسان عمرہ کرِ، تَتھ وَنان تکرارِ عمرہ چھُ۔ اکھ رِوایت چھِ میلان کہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ چھِ اَکٕے رِوایت چھِ اَتھ منٛز، کہِ تِمو ہیوٚک نہٕ عذرٕ کِس بُنیادَس پٮ۪ٹھ، اور یہِ چھُ خاتوٗن ہُنٛد مسلہٕ، مردٕ سُنٛد چھُنہٕ یہِ بُنیٲدی کینٛہہ۔ حضرت عائشہ ہن اوس نہٕ رٮ۪تہٕ کِس عذرٕ کِس بُنیادَس پٮ۪ٹھ ہیوٚک نہٕ تِمو۔ پتہٕ دیُت تٔمِس اجازت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، پنُن برادر عبدالرحمان نِن سۭتۍ اور ژٕ گژھ سا یہِ حدوٗدِ حرم، حدوٗدِ حرم نٮ۪بر۔ اور حدوٗدِ حرم نٮ۪بر چھےٚ گٔمٕژ سۄ مقامِ تنعیٖم۔ تہٕ مقامِ تنعیٖمس منٛز چھِ وٕنکٮ۪ن سۄ مسجدٕے، تَوَے مسجد عائشہ تَتھ وَنان۔ اَمہِ پتہٕ چھُ تِمو حضرت عبدالرحمان تہِ چھُنہٕ کوٚرمُت کینٛہہ، نہ خٲلی حضرت عائشہ چھِ گٔمٕژ سۭتۍ۔ اس لیے اختلاف نِش بچنہٕ خٲطرٕ وٕنکٮ۪ن چھُ سعودی حکوٗمتن واریاہ آرام تھوٚومُت۔ وۄنۍ چھِنہ أسۍ کیٛازِ اژو اختلافس منٛز؟ یہِ چھُ خاتوٗن ہُنٛد مسلہٕ، مردٕ سُنٛد مسلہٕ چھُنہٕ کینٛہہ۔ مگر وۄنۍ مےٚ چھُ شوق، بہٕ دَپان، نہ، بہٕ تہِ عمرِ منٛز آس بہٕ اَکہِ لَٹہِ یا دوٚیمہِ لَٹہِ، وۄنۍ کَتہِ میلہِ سُہ یہِ؟ اَمہِ پَتہٕ چھُ بہتریٖن طریٖقہٕ، اِنسان گژھِ طائف۔ طائف چھِ ہٮ۪وان گاڑِ 15 ریال اَکہِ طرفہٕ، چھُ لۄکُٹ 50 ہیٚتن اورٕ یورٕ۔ تِکیٛازِ سُہ چھُ اورجِنل کُس؟ سُہ چھُنہٕ عذرٕ کِس حالتس اندر سُہ میٖقات کینٛہہ، سُہ چھُ مستقل، یہِ ہسا یہِ۔ اس لیے تُہۍ گٔژھِو توٗرۍ جناب، سُہ چھُ ساروی کھۄتہٕ نزدیٖک۔ طائف تہِ وٕچھِو، طائفُک سفر چھُ رسول اللہ صلی اللہ علیہ وسلم واریاہ مشہوٗر۔ ہاں، تہٕ تٲریٖخی طور اِشارٕ کرُن گژھِ وٕنکٮ۪ن طوالت تھوڑا بہت کہِ مکہ مکرمس اندر ییٚلہِ واریاہ تکلیٖف وٲتۍ پیغمبرن صلی اللہ علیہ وسلم، تِم ٲسۍ یژھان کہِ اتھ کلمس منٛز گٔژھۍ لوٗکھ اژٕنۍ۔ پتہٕ چھُ یِمو تِم کوٚرمُت طائفُک سفر، ہا۔ طائفس متعلق چھُ آیات، رسول اللہ صلی اللہ علیہ وسلم، احادیث، تِمن ساروی کھۄتہٕ چھُ مُشکِل تریٖن مرحلہٕ پیغمبرس طائفُک سفر اوسمُت۔ اگر سُہ شہر تہِ اگر مُمکِن میلہِ، تور تہِ گژھِ، مگر احرام اختلاف نِش بچنہٕ خٲطرٕ چھُ بہتر۔ سُہ چھُ اصل میٖقات، تتی پٮ۪ٹھ یی احرام گٔنڈِتھ انشاءاللہ، کٕہٕنۍ پرواے، دۄیہِ لٹہِ تہِ گژھِ۔ کانٛہہ تہِ ؤتھِو، وٕچھِو، اکھ گٔے بس، بیٛاکھ گٔے فری آسُن، مےٚ نِش چھُنہٕ یہِ قۭمَتھ تھاوان کینٛہہ۔ ناوٕچ کَتھ، تُہۍ کٔرِو کٲم، تَتٮ۪ن تہِ پرٛژھزیو، یۄس یہِ گٲڑۍ گژھان چھِ، یہِ چھا اورِجنل میٖقاتَس پٮ۪ٹھ گژھان کِنہٕ نہ؟ یَلَملَم تہِ چھُ نزدیٖک، یعنی گٲنٛٹہٕ وادَن ہُنٛد سفر چھُ۔ یَتھ طرفَس اگر کانٛہہ مدیٖنہ ہیٚکہِ نٮ۪بر گٔژھِتھ، اَسہِ چھُنہٕ، مطلب سُہ چھُ لفظِ اصل میٖقاتس کُن گژھان، تیٚلہِ چھَنہٕ پرواے کینٛہہ انشاءاللہ۔ یِمن دۄہن کرو أسۍ عبادت انشاءاللہ، آرام راحت تہِ کرو۔ خاص کر بیٚیہِ تہِ ووٚن مےٚ، مستوٗرات اَسہِ چھِ، یِمنٕے پٮ۪ٹھ ترٛٲیزیو نہٕ رننُک چھۄکنُک بار کینٛہہ، یِمن تہِ ٲسۍزیو ہیلپ کران، تاکہِ تُہۍ چھِو یِہٕنٛز، الحمدللہ، یہِ چھِ عبادت، تہٕ یِمن تہِ دیٖزیو مُکمل عبادت کرنُک موقعہٕ انشاءاللہ۔ اَمہِ پتہٕ چھُ اَسہِ انشاءاللہ سفرِ حج انشاءاللہ۔ تہٕ سفرِ حج چھُ بُنیٲدی 8مہِ ذی الحجہ شروٗع گژھان۔ کٔژمہِ؟ اصل چیٖز چھُ کہِ انسان فجر پٔرِتھ، چاشت نمازِ پتہٕ، یعنی أسۍ ونو ییٚتہِ کہِ 8 بجے، 9 بجے، گاش چھُ پھوٚلمُت اصل پٲٹھۍ، آفتاب چھُ اصل پٲٹھۍ، چاشُک وقت چھُ، امہِ ساتہٕ کرِ بیٚیہِ غسل، سنت چھُ، وٲجِب چھُنہٕ۔ صفٲیی کرِ، سنت چھُ، وٲجِب چھُنہٕ۔ نم تُلہِ، سنت چھُ، وٲجِب چھُنہٕ۔ بہتر چھُ یہِ اسہِ معاملات وۄنۍ کر مقامِ ذوالحلیفٕکۍ، تِمے کرِ ادا، اتٮ۪ن تہِ کڑِ احرام۔ وۄنۍ چھُ بسا اوقات حکوٗمت سعودی عرب چھُ بسا اوقات کمپنین باؤنڈ کران، نسا تُہۍ ہیٚکِو نہٕ 8مہِ کٔڑِتھ، تۄہہِ چھُو 7مہِ حٲج کڑٕنۍ۔ تِکیازِ 20 لچھ حٲج واتناوٕنۍ مقامس پٮ۪ٹھ، یہِ چھُ بوٚڑ بار مسلہٕ آسان۔ تۄہہِ چھا سمجھ یِوان؟ یعنی یہِ وٕچھِو تُہۍ کٔشیٖرِ منٛز، ییٚلہِ ییٚتہِ ٹوٗرِسٹ سیٖزن چھُنہ آسان، دَپان 50,000 ٹوٗرِسٹ آیہِ، تَتھ منٛز آسان 20,000 بیٚچھان۔ تۄہہِ آسہِ وٕچھان، پَتہٕ ییٚلہِ 30,000 چھُنہ پوٗرٕ کٔشیٖرِ نَژان، تۄہہِ آسہِ وٕچھان أکسٕے جایہِ آسان کینٛہہ، أسۍ چھِ جمع، ٹماٹر کِلوٗ چھُ آسان 20 ہُنٛد 60 رۄپیَن ووتمُت۔ یِم چھِ معاملات۔ لیکن یہِ چھُ خٲلی 5-10 کِلوٗمیٖٹرن منٛز کُل 20 لَچھ لُکھ بساوٕنۍ۔ پتہٕ چھِ یِمے 20 لَچھ لُکھ 2-4 کِلوٗمیٖٹرن منٛز بساوٕنۍ۔ بیٚیہِ چھِ یِم ٹرانسفر کرٕنۍ أکِس راتس منٛز۔ یہِ چھُ معاملہٕ گژھان، بسا اوقات چھِ اعلان کڑان، أسۍ ہسا کڑو 7مہِ کالے حٲج۔ لُکھ چھِ گژھان پریشان۔ پتہٕ چھِ أڑۍ دِوان مشورٕ، ہے، أسۍ حظ گژھو پگاہ پانے پیدل۔ وۄنۍ چھُ خبردار ہٮ۪کان پیدل، أسۍ چھِ گژھان، اَسہِ چھُ سفرا کوٚرمُت، یا زان یا بیٛاکھ آسہِ، مگر یہِ حٲج چھُ آسان گۄڈٕنِکۍ دۄہ گرِ درٛامُت۔ أمِس چھَنہٕ پتہٕ وۄتھا پتھا تَتہِ یِوان، یہِ چھُ أمِس پریشان کران۔ تِکیٛازِ أمۍ چھُ مےٚ نِش آسان بوٗزمُت، یہِ حظ چھُ چاشت نٮ۪مازِ پتہٕ صُبحس 8مہِ ذی الحج، یِمے بہٕ کالے ژھٕنان کٔڑِتھ۔ کٕہٕنۍ مسلہٕ چھُنہٕ۔ تۄہہِ سمجھان؟ اگر کالے تِم ونن، تیار روٗد برابر وقتس پٮ۪ٹھ، کالہٕ تہِ ہیٚکہِ انشاءاللہ احرام گٔنڈِتھ نیٖرِتھ، لباس احرام۔ کلیئر گوا؟ اکھ چیٖز ونو پریکٹیکل، ییٚلہِ تِم اعلان چھِنہ کران، تِم چھِ ونان 10 بجے راتھ روٗزیو کالہٕ تیار، تھٲیِو تِم ٹایم۔ کٲشِرۍ چھِ کران کٲم، تِم چھِ سورُے 9:30 بجے ساز سامان بۄن وٲلِتھ سڑکہِ پٮ۪ٹھ، اور امہِ پتہٕ چھِ آسان لُکس زیادٕ بِہِتھ سڑکہِ پٮ۪ٹھ۔ تۄہہِ چھا سمجھ یِوان؟ سُہ چھُ واریاہ پریشٲنی گژھان۔ اچھا، گاڑِ زن گٔے 2 گٲنٛٹہٕ لیٹ، ہیٚکٮ۪س نہ گٔژھِتھ، تِکیٛازِ موٗ چھِنہ کران اتھ لۄکٹِس شہرس منٛز۔ یِم چھِ ساسہٕ بوٚد گاڑِ نژان وٕنکٮ۪ن، یِمن چھِ لچھِ بٔدۍ لُکھ تُلٕنۍ، اتھ ہیٚکہِ نہ پرابلم گٔژھِتھ۔ ییٚلہِ زِ سرینگرٕ پٮ۪ٹھ چھُ بسا اوقات، بہٕ چھُس پانہٕ نوٗر باغ پٮ۪ٹھ بٹہٕ مالنہِ بسا اوقات گنٹس تہِ واتان، یۄس خٲلی 5 منٹن ہٕنٛز وتھ چھِ۔ ییٚتہِ وۄنۍ تہِ لُکھ، لچھِ بٔدۍ لُکھ ٹرانسفر آسان کرٕنۍ، اتہِ کیٛاہ گژھِ؟ أسۍ چھِ آسان سٲری کٲشِرۍ بۄنہٕ کنہِ سڑکہِ پٮ۪ٹھ۔ پتہٕ گوٚو تبصرٕ، پتہٕ گٔے غٲبت، پتہٕ گٔے معاملات، پتہٕ گٔے یِمن تہِ وٲہی تبٲہی، یِمن حج کمپنی والٮ۪ن۔ سمجھ چھا یِوان؟ پتہٕ گژھِ وٕچھُن کہِ ییٚمہِ ساتہٕ بہٕ سوموس لال چوک کھسان چھُس اور امہِ پتہٕ چھُ 3 گٲنٛٹہٕ پتہٕ یہِ اسلام آباد مےٚ ترٛاوان، یہِ گژھِ یاد تھاوُن۔ پتہٕ گژھِ یہِ سفر انشاءاللہ ہلکہٕ۔ تہٕ اس لیے چھِ بسا اوقات ہٮ۪کان تِم کالے تہِ کٔڑِتھ۔ سمجھ آ تۄہہِ؟ کٕہٕنۍ مسلہٕ چھُنہٕ انشاءاللہ۔ کٕہٕنۍ اثر پیٚیہِ نہٕ انشاءاللہ۔ لیکن وۄنۍ یُس مےٚ ہُہ نۄقطہٕ ووٚن نا، امہِ پتہٕ چھِ نوجوان جورا ہے، تُہۍ روٗزِو حظ بۄنہٕ کنہِ، گٲڑۍ کر یِیہِ۔ یِم مستوٗرات، مرد، بُزرگ تھٲے ہیٚرِ کمرن منٛز۔ تۄہہِ آے کتھ سمجھ؟ نفر آو، ہاں۔ یِہوٚے چھُنہ گوٚڑ نا وۄنۍ۔ ہوٹلہٕ منٛزٕے گٔنڈِو، کینٛہہ پرواے چھُنہٕ۔ ہاں، کانٛہہ مسلہٕ چھُنہٕ۔ یہِ آیا کتھ سمجھ؟ گوٚو۔ کینٛہہ پرواے چھُ۔ ہوٹلس منٛز گنڈِ، تتھ چھُنہٕ کینٛہہ پرواے۔ بِلکُل۔ تہٕ اس لیے اگر نفر جورا روزن نا بۄنہٕ کنہِ، نوجوان جورا، ہے، تُہۍ روٗزِو سا بۄنہٕ کنہِ، پتہٕ کٔرۍزیو اَسہِ آلو۔ یا أکِس أکِس منزلس منٛز آسہِ اکھ نوجوان بۄنہٕ کنہِ، ہے، وۄتھ حظ گٲڑۍ آیو، امیُک مطلب گوٚو أسۍ وسو 5 منٹن منٛز سٲری بۄن۔ عزت تہِ گژھِ یِمن مستوٗراتن، بُزرگن کینٛہہ۔ یہِ چھُ پریکٹیکل حاجی ونان بہٕ تتہِ کیٛاہ چھُ گژھان۔ تہٕ اس لیے واریاہ مشقت نِش ہٮ۪کو أسۍ امہِ سۭتۍ بٔچِتھ۔ گوٚو انشاء اللہ الرحمن، تُہۍ وٲتِو بإذن اللہ، کالے واتناونو یا صُبحس 8مہِ، تُہۍ وٲتِو مِناہس اندر، تتہِ گژھن پنٕنۍ پنٕنۍ خۭمہٕ تۄہہِ الاٹ بإذن اللہ۔ مِناہس اندر چھِ اسہِ پانٛژھ نٮ۪ماز پرنہِ۔ کٔژ؟ پانٛژھ۔ پرٛٮ۪تھ کانٛہہ نٮ۪ماز چھِ پننِس، جمع چھنہٕ کرنہِ۔ پرٛٮ۪تھ کانٛہہ نٮ۪ماز چھےٚ پننِس وقتس اندر، لیکن قصر چھِ کرٕنۍ۔ یعنی ییٚمہِ ساتہٕ تُہۍ مِنا وٲتِو، مُمکِن اگر تُہۍ کالے أیِو، أنِہو نا، تیٚلہِ یی تۄہہِ فجر تہِ۔ نتہٕ گوٚژھ فجر کتہِ گژھِ یُن؟ مکہ مکرمہ۔ لیکن یہِ ہیٚکہِ مُمکِن گٔژھِتھ۔ پتہٕ یی ظہر نٮ۪ماز زٕ رکٲژ پننِس ٹایمس، عصر نٮ۪ماز زٕ رکٲژ پننِس ٹایمس، مغرب ترٛےٚ رکٲژ پننِس ٹایمس، عشاء زٕ رکٲژ اور وِتر اگر پرِ بہتر چھُ۔ وِتر ٲسۍ رسول اللہ صلی اللہ علیہ وسلم سفرس اندر تہِ اور حضرس اندر تہِ پران۔ اور امہِ پتہٕ ترٛٲیزیو آرام۔ واریاہ حٲج چھِ کران تِم بحث مباحثس منٛز لاگان۔ ییٚلہِ تِم 12، 1 بجے راتھ چھِ وۄتھان، صُبحس چھِ آسان تِم برابر، یہِ ہسا یہِ، عرفاتس اندر پریشان۔ ہُپٲرۍ چھُ نِندرِ ہُنٛد مسلہٕ تہِ آسان، آرام گژھِ کرُن بہتریٖن طریٖقن، تہٕ تاکہِ تۄہہِ چھو پگاہ اصل چیٖز چھُ، تۄہہِ چھو پگاہ فجر تہِ أتی پرٕنۍ خۭمنٕے منٛز، مِناہس اندر۔ فجر پٔرِتھ چھُ تۄہہِ گاش پھٔٹِتھ آفتاب کھٔسِتھ نیرُن۔ مگر یِہوٚے پوزیشن گژھِ بیٚیہِ کہِ ہے، یِم 20 لچھ حٲج کِتھ پٲٹھۍ واتناوکھ؟ یِم چھِ وۄنۍ کٔژَن تام روڈنٕے پٮ۪ٹھ پکناوٕنۍ 20 لچھ حٲج، یِم چھِ یِمنٕے 4-5 کِلومیٖٹرن منٛز کراس کرناوٕنۍ کوٚت؟ عرفات۔ یہِ تہِ چھُ بسا اوقات مسلہٕ تَتہِ بنان۔ پتہٕ چھِ یِمن ونان، دپان، أسۍ حظ تھاوو کالے گاڑِ لٲگِتھ 12 بجے راتھ، 1 بجے راتھ، تُہۍ حظ کھٔسۍزیو۔ کٕہٕنۍ مسلہٕ چھُنہٕ، انشاءاللہ۔ آرام سان بہتر چھُ۔ کیٛاہ واریاہ چھِ ونان، ہے، أسۍ حظ ژھانٛڈو پگاہ تٔتی خۭمہٕ پانے۔ تٔمِس شخصس چھِ پتہٕ پگاہ پریشٲنی، دَپان سُہ سڑکن پٮ۪ٹھ آسان پتہٕ، غذا تہِ نہٕ میلان، آرام تہِ نہٕ میلان۔ اس لیے بہتر چھُ اگر یِم کالے تہِ کڑن، 1 بجے راتھ، کھۄفتن پتے، تمہِ برونٛٹھ کڑن انشاءاللہ کینٛہہ۔ کمپلسری کینٛہہ پانٛژوے وقت نٮ۪ماز گژھِ نہٕ تہِ۔ کینٛہہ ضروٗری فجر یی نہٕ تیٚلہِ کینٛہہ۔ بسم اللہ سُہ پرو عرفاتس منٛز۔ یہِ چھُ بہتر۔ عرفاتس اندر وٲتِو اور یہِ چھُ حجُک بڑٕ اہم دۄہ، زبردست دۄہ۔ اتھ متعلق چھِ بیان کران رسول اللہ صلی اللہ علیہ وسلم، فرمان کہِ ییٚمہِ ساتہٕ یِم حٲج جمع چھِ گژھان عرفات کِس مٲدانس اندر، اللہ تعالیٰ چھُ آسان فرشتن درمیان یِہُنٛد تذکر کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، یِژھ گردن اللہ تعالیٰ عرفاتُک دۄہ، عرفات کہِ دۄہ چھُنہ آزاد کران، تیٖژ چھُنہٕ کُنہِ دۄہ کران۔ بیٚیہِ حدیث منٛز چھُ، یوٗت شیطان امہِ دۄہ ذلیل تہٕ رسوا گژھان چھُ، ؤری کہِ کُنہِ دۄہ چھُنہٕ گژھان۔ مگر مےٚ چھُ پنُن تجربہٕ، کِتھ پٲٹھۍ چھِ مُسلمان یہِ دۄہ تتہِ ضایع کران، لڑاین منٛز، بحث و مباحث، کھٮ۪ن چٮ۪ن۔ کھٮ۪ن چٮ۪ن تہِ چھُ ٹھیٖک، مگر یہِ نہٕ ذِکر اذکار راورٲیِو۔ أڑۍ چھِ لاگان سورُے، اَسہِ چھُنہ ہُتہِ جبلِ عرفات واتُن، تۄہہِ سمجھان؟ جبلِ عرفات واتُن، اتھ کیٛاہ چھِ حیثیت چٲنِس حجس منٛز؟ ژٕ چھُکھ 4-5 کِلومیٖٹر بسا اوقات یورٕ تہِ کڑان، اورٕ تہِ، 50 ڈگری چھُ پٮ۪ٹھ کنۍ گرم، اور امہِ پتہٕ چھُکھ سورُے پنُن وقت سفرس منٛز ضایع کران۔ یہِ چھا وٲجباتو منٛز چھِ، بلکہِ یہِ چھُ بدعت، یہِ زٲنِتھ مےٚ عبادت زٲنِتھ گژھِ ہے مےٚ چھُ جبلِ عرفاتس کھسُن۔ کِہیٖنۍ چھُنہٕ کھسُن جٲیز۔ کوٗشِش گژھِ کرٕنۍ اگر مسجد نمرہ نزدیٖک چھُ، اور امہِ پتہٕ ہیٚکِو تُہۍ پننہِ خۭمہٕ منٛز مسجد نمرہ، یتھ صوٗرتس اندر أسۍ نیرو، واپس تہِ ہٮ۪کو آرام سان وٲتِتھ، کیازِ وتھ راونُک چھُ مسلہٕ۔ تیٚلہِ گوٚو بہتر نٮ۪ماز کتہِ ادا کرٕنۍ؟ مسجد نمرہ۔ اور مسجد نمرُک نصف یُس یہِ برٛونٛہِم چھُنہ، سُہ چھُنہٕ عرفاتس منٛز کینٛہہ۔ امام آسہِ کتہِ؟ عرفات کِس مسجد نمرہ کِس برٛونٛہمِس حصس۔ سُہ چھُیی نہٕ عرفاتُک حصہٕ۔ سُہ پرِ خطبہٕ تہِ، سُہ پرِ نٮ۪ماز تہِ پرنایہِ۔ خطبہٕ پتہٕ پرن بانگ، امہِ پتہٕ یی تکبیٖر پرنہٕ، زٕ رکٲژ پرِ ظہر، امہِ پتہٕ یی بیٚیہِ تکبیٖر پرنہٕ اور امہِ پتہٕ یی عصر نٮ۪ماز زٕ رکٲژ پرنہٕ، یعنی جمع تہِ تہٕ قصر تہِ۔ یِہوٚے حُکُم چھُ خۭمن اندر تہِ۔ نٮ۪مازِ گژھِ تبدیٖلی۔ جمع بین صلات کِنہٕ یِم چھِ الگ الگ ٹایمس؟ جمع بین صلاتن یی ووٚن نا مےٚ کہِ امام خطیب مۄکلہِ خطبہٕ پٔرِتھ، امہِ پتہٕ گژھِ بانگ، پتہٕ پرِ مؤذن تکبیٖر، یِن زٕ رکٲژ نٮ۪ماز ظہر پرنہٕ، پتہٕ پھیرن سلام، بیٚیہِ پرِ تکبیٖر تہٕ بیٚیہِ یی أتی عصر پرنہٕ۔ یِہوٚے کیفیت روزِ خۭمن منٛز تہِ۔ امہِ پتہٕ گژھِ انسان اگر مسجد نمرہ کِس حصس منٛز، تیٚلہِ چھُ أمِس واپس پھیرُن وۄنۍ، تِکیازِ مسجد نمرُک برٛونٛہِم حصہٕ چھُنہٕ عرفاتس اندر شٲمِل۔ لیکن چوٗنٛکہِ یِم تہِ خۭمہٕ آسان چھِ یا کمپنیو یا مُلکو نصب کٔرمٕتۍ عرفاتس اندر، تِم چھِ آسان عموٗماً کتٮ۪ن؟ حدوٗدِ عرفاتس منٛز۔ اس لیے تتٮ۪ن چھنہٕ تۄہہِ غمی ہٕنٛز ضروٗرت کینٛہہ۔ اگر وۄنۍ کُنہِ ساتہٕ یہِ ہسا یہِ وتھ رٲو، خۭمس منٛز آیہِ نہٕ جاے، اتھی آو نہٕ، پتہٕ سونٛچ انسان، بہٕ چھُسا حدوٗدِ عرفاتس منٛز کِنہٕ نہ؟ تتھ چھُ بورڈ پرٛٮ۪تھ طرفہٕ لٔگِتھ۔ یِم کلیئر کران چھِ حدوٗدِ عرفات کیٛاہ چھِ۔ گوٚو، اوٚتتھ تام گژھِ ذِکر اذکار، نماز چھو تۄہہِ پٔرمٕژٕے، تلاوتِ قرآن، دعا، یا اکثر یُس دعا ہیٚچھنٕکۍ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، دعا گژھِ کثرت سان منٛگُن۔ یہِ چھُ دعائے عبادت۔ وۄنۍ ہیٚچھ نہٕ حظ جماعت اَسہِ نماز یَتھ حظ مسجد نمرہَس منٛز پٔرِتھ کینٛہہ۔ أسۍ ہٮ۪کو أسۍ وۄنۍ اِنڈِوِجولی پٔرِتھ کِنہٕ تے ووٚن مےٚ، اگر یِہوٚے پوزیشن روزِ نماز یِہوٚے، تُہۍ چھِو پننِس خۭمس اندر نفر 50 گٔے جمع، لُکس 200 گٔے جمع، الحمدللہ سُہ تہِ پٔرِتھ یِتھَے پٲٹھۍ نماز، کینٛہہ پرواے چھُنہٕ۔ یہِ چھُ تۄہہِ برابر وۄنۍ اَتھ ذِکر اذکار۔ کُنہِ ساتہٕ اگر بسا اوقات تۄہہِ تھکان تہِ اِنسان، شدت محسوٗس گژھان، ضعف محسوٗس گژھان، پتہٕ دپان، ہے، بہٕ ترٛاوٕ ہا لر أڑِس گٲنٛٹس۔ اَڑٮ۪ن چھُ عادت آسان، تۄہہِ آسہِ سمجھان؟ أڑۍ چھِ اَمہِ 10-15 مِنٹہٕ کہِ آرام سۭتۍ واریاہ ہلکہٕ گژھان۔ پابندی چھَنہٕ کینٛہہ، اگر یِژھ معاملات گژھِ عرفاتس اندر تہِ شۄنٛگہِ اوٚڑ گٲنٛٹہٕ، پرواے چھُنہٕ کینٛہہ۔ پتہٕ وۄتھِ، وضوٗ کرِ، بیٚیہِ کرِ ذِکر اذکار شروٗع۔ لیکن بس یِہوٚے وصیت چھِ تۄہہِ کہِ یہِ عرفاتُک دۄہ چھُ حجُک اہم دۄہ۔ کیٛاہ سمجھان؟ کہِ یہِ دۄہ گژھِ ذِکر اذکار، تلاوتِ قرآن، دعا۔ کٲنٛسہِ ووٚن ہتہٕ حظ مےٚ کٔرۍزِ دعا، اُمتس کٔرۍزیو دعا، مُسلمانن ہٕنٛدِس حالس پٮ۪ٹھ کٔرۍزیو دعا، اہل و عیال خٲطرٕ۔ یعنی یِم تہِ معاملات چھِ، تِم ترٛٲیزیو اللہ تعالیٰ ہس برونٛہہ کنہِ، پنٕنۍ معاملات، اُمتٕکۍ معاملات، پنُن دعا، اُمت خٲطرٕ دعا۔ تِکیٛازِ اُمت آسہِ تیٚلی چھِ أسۍ۔ کیٛاہ حظ؟ ایمان آسہِ تیٚلی چھُ سون وقار۔ کیٛاہ حظ؟ ایمان آسہِ تیٚلی چھُ حیا سون۔ تۄہہِ آسہِ سمجھان؟ اس لیے یہِ کوٚر مےٚ خصوٗصی کہِ یِمن مُتعلق چیٖزن مُتعلق کٔرۍزیو عام دعا۔ تِکیٛازِ یَتھ مستقبل أسۍ وٕچھان چھِنہ، سُہ چھُ واریاہ خطرناک۔ یَپٲرۍ حظ ترٛوو بیٛاکھ کوسچن۔ اکھ منٹ، سُہ چھُ واریاہ خطرناک۔ اس لیے اُمت خٲطرٕ دعا منٛگُن، پروردگار، اَسہِ سون ایمان تھٲیزِ محفوٗظ، گرن ہُنٛد وقار تھٲیزِ، عزت تھٲیزِ محفوٗظ۔ تِکیٛازِ أکِس حدیثس اندر چھُ بیان کوٚرمُت محمد رسول اللہ۔ اگر یہِ حدیث تۄہہِ یاد روزِ نہٕ، مگر ترجمہٕ تھٲیزیو یاد، بلکہِ گرن اندر ٲسۍزیو سونٛچان اتھ حدیثس پٮ۪ٹھ۔ فرمووُکھ، "الایمان والحیاء قد قرنا۔" فرمووُکھ صحابو، یُس یہِ کلمہٕ پرن وول مُسلمان چھُ، أمۍ سٕنٛدِس وجوٗدس منٛز چھِ زٕ چیٖز لٲزمی ملزوٗم۔ کٔژ؟ اکھ چھُ ایمان، بیٚیہِ آسہِ أمِس حیا۔ تۄہہِ چھا سمجھ یِوان؟ حیاہس تہٕ ایمان، یہِ رلوو محمد رسول۔ فرمووُکھ، "اذا رفع احدہما رفع الآخر۔" ییٚمہِ ییٚلہِ مُسلمانس ایمان رایو، أمِس رایو حیا پتہٕ پانے۔ لیکن اگر أمِس گۄڈٕ حیا روو، اَمہِ پتہٕ رایس ایمان پانے۔ دعا کٔرۍزیو، اَسہِ تہِ تھٲیزیو دعاہن منٛز یاد۔ یِمو یہِ سٲنۍ جماعت ییٚتٮ۪ن برونٛہہ کَنہِ چھےٚ، یِمو یہِ اہتمام کوٚر، تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد فضل یِمن تہِ، یِم تہِ تھٲیزیو دعاہن منٛز یاد۔ اللہ تعالیٰ کَریو رُژر تۄہہِ ییٚتہِ تہِ عطا، وَتہِ تہِ عطا، تَتہِ تہِ عطا۔ پروردگار کٔرنو یہِ مرحلہٕ تہٕ یہِ سفر آسان، ییٚمہِ مقصد خٲطرٕ یہِ عظیٖم عبادت اسلامن متعین کٔرمٕژ چھےٚ، اللہ تعالیٰ واتنٲینو تتھ مقصدس۔ برابر گٔے، یوٚتَتھ تام دۄہ لوسہِ، توٚتَتھ تام نیٖرزیو نہٕ عرفات کیو حدوٗدو نٮ۪بر۔ بوٗزِو، بس آ کَتھ چھِ وَنان، ہے، پٔکِو حظ۔ نہ، نہ، نہ۔ ہاں، اگر کانٛہہ وَنہِ، دَپہِ، نہ حظ، گاڑِ تھاوو سامان کھٲلِتھ، اَکھ مِنٹ، زٕ گٲڑۍ چھِنہ برونٛہہ کَنہِ، قریٖب چھِ آسان بعضے گٲڑۍ، بعضے چھِ آسان نٮ۪بر، سۄ واتہِ تۄہہِ اوٚتَن۔ سامان تھوٚو بٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ یا بسا اوقات وقت 5-10 منٹ چھِ، ہے، وَلہٕ حظ، گاڑِ روزو کھٔسِتھ، بسا اوقات تہِ تہِ گژھان۔ گاڑِ روزِ کھٔسِتھ، مگر حدوٗدِ عرفاتو منٛز گژھِ نہٕ آفتاب لوسنہٕ برونٛٹھ نیرُن۔ آفتاب لوٗس، اگر گٲڑۍ حرکت تہِ کرِ، اور گٲڑۍ تہِ چھےٚ کوٗشِش کران کہِ أسۍ گژھو نہٕ آفتاب لوسنہٕ برونٛٹھ عرفات کیو حدوٗدو منٛز نیرٕنۍ، تی چھُ عموٗماً گژھان تہِ۔ مگر پانہٕ تہِ چھُ خیال، بسا اوقات چھُ ڈرایور چھُ خۄد غرض، تہٕ تٔمِس چھِ کٲم مۄکلاوٕنۍ، یہِ گژھِ سیوٚد رُکاوُن۔ یۄس حدوٗدِ عرفات چھِ وُنہِ سیوٚد چھُ نِشان لٔگِتھ، آفتاب چھُ وُنہِ لوسنَے، لوسنَس چھُ تیار، أسۍ دِمو نہٕ نٮ۪بر نیرُن توٚتام کینٛہہ، رُکو۔ عموٗماً چھِ تِم تہِ اہتمام کران، مگر أسۍ گژھو پانہٕ تہِ آسٕنۍ اہتمام کرن وٲلۍ۔ کِہیٖنۍ تہِ نہٕ گٲڑۍ برونٛٹھ پکناوُن، اور لیکن تِم چھِنہٕ پکناوان تہِ کینٛہہ۔ عرفاتُک دۄہ نیرِ، تۄہہِ چھُو وۄنۍ مُزدلفہ کُن گژھُن۔ واریاہ چھِ کٲم کران، تِمو وُچھ نا دۄہ لوسُن آفتاب، پتہٕ بیٚہوان تٔتی نٮ۪ماز پرنہِ، وتہِ بیٚہوان نٮ۪ماز پرنہِ شام۔ اصل چیٖز چھُ، تۄہہِ چھُو وۄنۍ شام تہٕ کھۄفتن کتہِ پرُن؟ مُزدلفہس اندر۔ کٔرِو انتظار۔ اگر انسان 11 بجے راتھ تہِ واتہِ، پرواے کیٛاہ چھُ؟ تَمی ساتہٕ پرِ۔ جمع چھُس نا کرنُے۔ 1 بجے راتھ تہِ واتہِ، پرواے کیٛاہ چھُ؟ یہِ چھُنہ جمع کرُن۔ أڑۍ دَپان، ہے، شامَس ہے مۄکلیو ٹایم، یہِ چھُ عشاء سۭتۍ جمع کرُن۔ جمع تاخیر کتٮ۪ن یا جمع تقدیٖم، مگر کرُن کتٮ۪ن چھُ؟ مزدلفہس اندر۔ اللہ تعالیٰ دِن نجات، کانٛہہ پیٚیہِ بٮ۪مار، گاڑِ گوٚو ایکسیڈنٹ، اللہ تعالیٰ تھٲینو محفوٗظ۔ کانٛہہ پرابلم گٔیہِ، 2 بجے راتھ، 3 بجے راتھ، مگر أسۍ چھِنہٕ وُنہِ یہِ ہسا یہِ مزدلفہ واتان، تیٚلہِ پرِ نٮ۪ماز، تیٚلہِ پرِ وتہِ نٮ۪ماز۔ مگر یہِ کیس چھُنہٕ سہل سہل گژھان کینٛہہ، مگر لُکھ چھِ پانے بامبران۔ یا چھِ تِمن بامبر آسان، نتہٕ چھِنہٕ دیٖن آسان زانان کینٛہہ۔ اس لیے تۄہہِ چھُ نیرُن حدوٗدِ عرفات منٛز کتٮ۪ن؟ کر؟ آفتاب لوٗسِتھ۔ اور کوکُن چھُ سفر کرُن؟ مزدلفہ کُن۔ انشاءاللہ الرحمن بصحت و عافیت وٲتِو تُہۍ انشاءاللہ، وقتس پٮ۪ٹھ وٲتِو بإذن اللہ۔ اور ییٚمہِ ساتہٕ تور وٲتِو، أتی وٕچھ یہِ ہسا یہِ باتھ روٗم آسہِ گژھُن، واش روٗم آسہِ گژھُن، وضوٗ آسہِ کرُن، وضوٗ کوٚر، پنٕنۍ جماعت سمے، وقت اگر خبر کوتاہ تہِ آسہِ، امہِ پتہٕ پوٚر تکبیٖر، پوٚر شام نٮ۪ماز ترٛےٚ رکٲژ، امہِ پتہٕ پوٚر تکبیٖر، زٕ رکٲژ پرِ، اگر یہِ ہسا یہِ وِتر تہِ پرِ بہتر چھُ۔ یہِ چھِ اصل عبادت کتہِ؟ مزدلفہ۔ وٕچھِو وۄنۍ تتہِ کیٛاہ وٕچھِو تُہۍ۔ امہِ پتہٕ وٕچھِو تُہۍ لوٗکھ ٹھیلہٕ ہے، گۄژرِ ہے، تہٕ امہِ پتہٕ آسان کنہِ پھٔلۍ سوٚمبراوان، یِمن چھا پگاہ شیطان مارُن؟ یِم چھِ آسان کالہٕ پٮ۪ٹھے أتھۍ، یہِ ہسا یہِ۔ نہ چھِ نٮ۪ماز، نہ چھِ ذِکر اذکار، آرام تہِ راوراوان۔ اصل چیٖز کیٛاہ چھُ؟ شریعتس اندر چھُنہٕ یہِ ثٲبت ژےٚ یِم ییٖتٮ۪ن دۄہن ہٕنٛدۍ کنہِ پھٔلۍ مارٕنۍ چھِنہ شیطان، تِم چھِ مزدلفہ منٛز تُلٕنۍ، تہِ چھُنہٕ صحیح کینٛہہ۔ تِم ہٮ۪کَکھ ژٕ پگاہ مِنہَس منٛز تہِ تُلِتھ۔ اَتہِ چھِ اَسہِ صُبحَس تُلٕنۍ کَنہِ پھٔلۍ سَتھ، یِم گۄڈٕنیُک دۄہ مارٕنۍ چھِ۔ اچھا، لوٗکھ چھِ کران کٲم، تِم چھِ کالے تھاوان کَنٮ۪س 2، 4، 5 کِلوٗ جمع کٔرِتھ۔ تَتھ چھِ گٲنٛٹہٕ کھنٛڈ لگان۔ اور اَمہِ پَتہٕ چھِ تِمن جناب عٲلی سرٛانہ وانہ تہِ کران، چھلان حظ۔ تہٕ یہِ چھُ بِدعت۔ کٲنٛسہِ چھِ یِتھ پٲٹھۍ، بہٕ اوسُس لۄکُٹ، یہِ ہسا یہِ چھُنہ چنہٕ دان آسان، تہٕ أڑۍ چھِ بَجہِ بَجہِ کَنہِ تُلان، تہِ وَنو بہٕ تۄہہِ۔ گوٚو مزدلفہس اندر چھُ، بیٚیہِ چھُ سُنت، اصل چیٖز چھُ رسول اللہ صلی اللہ علیہ وسلم چھُ آرام ترٛوومُت مزدلفہس منٛز۔ شب بیدٲری چھکھ نہٕ کٔرمٕژ۔ آ، اصل تِمو آرام کوٚرمُت۔ شب بیدٲری چھکھ نہٕ کٔرمٕژ۔ تِکیازِ علماء ونان، یُس یہِ راتس چھُکھ نا ژٕ شۄنٛگان، یہِ کمہِ موٗجوٗب چھُ شۄنٛگان؟ کالہٕ چھُس تھوٚکمُت، صُبحس چھُم بیٚیہِ تھکُن، تاکہِ بہٕ گوٚژھُس ایکٹِو روزُن۔ یہِ شۄنٛگُن چون چھُ عبادت۔ شۄنٛگُن چون چھُ، یہِ چھِ عبادت۔ اس لیے یِہے عبادت گژھِ کرٕنۍ امہِ دۄہ۔ نتہٕ اگر راتس نوٚژ انسان، پگاہ چھُنہٕ آسان خشوع خضوع کینٛہہ۔ فجر نماز واتہِ، وضو، بہتر چھُ، ستے کنہِ پھٔلۍ۔ تِم أسۍ کرو تذکرٕ انشاءاللہ۔ راتس کرِ آرام انشاءاللہ۔ اچھا، اتہِ چھُ اکھ عجیٖب چیٖز، پتہٕ دٔپِو ہتہٕ حظ کیٛاہ شۄنٛگو کنٮ۪ن پٮ۪ٹھ۔ تہِ ٲس وٕنہِ، تُہۍ تھٲیزیو تتی انشاءاللہ تِمنٕے کنٮ۪ن پٮ۪ٹھ آرام۔ گرِ چھُنہ تۄہہِ آسان یہِ لباسا وباسا، ڈرٛسا وزس لٲگِتھ یا باقٕے معاملات؟ نہ، نہ، نہ۔ تُہۍ بِہزیو کنہِ پھلٮ۪ن پٮ۪ٹھ، سیٚکہِ پٮ۪ٹھ بِہِو سیوٚدُے، انشاءاللہ اللہ تعالیٰ دِیو آرام بِہِتھ۔ آرام میلہِ۔ مگر آرام کٔرۍزیو ضروٗری، تاکہِ صُبحس روٗزِو تُہۍ بیٚیہِ چُست عبادت خٲطرٕ۔ صُبحس واتہِ نٮ۪مازِ ہُنٛد ٹایم، وضوٗ کوٚر الحمدللہ آرام سان، راحت سان۔ بیٚیہِ گٔے پنٕنۍ کینٛہہ نفر جمع یا بدل مُلکن ہٕنٛدۍ آسن تتٮ۪ن، بٔڑ پہن جماعت ٲسۍ، پٔر نٮ۪ماز۔ مشعر الحرام چھِ اکھ جاے، تتھ جایہِ چھِ وٕنکیٚن مسجد بٔنِتھ مزدلفہس اندر، مشہوٗر مسجد۔ اصل چیٖز چھُ، أسۍ گٔژھۍ پگاہ توٚتن واتٕنۍ، تتٮ۪ن کرہو أسۍ دُعا۔ مگر 20 لچھ واتن نہٕ زٔمیٖنہِ کنالس منٛز۔ اصل چیٖز چھُنہ تی۔ اس لیے وۄنۍ یُس ییٚتٮ۪ن کھڑا چھُ، أمِس واتہِ بس تہِ پگاہ اوٚتتھٕے۔ بہتر چھُ أتھی فجر نماز پرِ اور امہِ پتہٕ کرِ یہِ کٲم۔ اسہِ ووٚن ییٚلہِ مِنا، ییٚلہِ صُبحس اصل وقت چھُ مکہ نیران، سُہ کتھ چھُ؟ آفتاب کھٔسِتھ۔ ییٚلہِ مِنا پٮ۪ٹھ نیرِ عرفات کوٚت؟ آفتاب کھٔسِتھ۔ مگر مزدلفہس اندر چھِ امرِ واقع بدل۔ اتہِ چھُ انسانس نماز پرٕنۍ، امہِ پتہٕ کرِ قبلہٕ رو دعا، بہتر چھُ۔ کھڑا گٔژھِتھ تمہِ کھۄتہٕ بہتر۔ لیکن اگر سکت آسہِ بِہِتھ تہِ کرِ، پرواے چھُنہٕ۔ دعا کرِ یوٚتتھ تام آفتاب نہٕ، یوٚتتھ تام گاش پھلہِ۔ آفتاب کھسنس چھُنہٕ پیارُن، آفتاب کھسنہٕ برونٛٹھ گاش پھٔلِتھ نیرُن۔ اصل چیٖز چھُ یِہوٚے۔ کرِ سفر کوکُن؟ مِنا کُن۔ ییٚتٮ۪ن چھا اسلامن اندر، اسلامن تھٲومٕژ اکھ چویِس، اکھ مثال، اکھ شخص اکھ چھُ، یہِ چھُ بُزرگ یا خاتوٗن چھِ، ضعیف چھِ، یِم چھِ دپان ییٚلہِ صُبحس لُکس 10 لچھ نیران ایٹ اے ٹایم کوٚت؟ مِنا کُن، سٲنۍ باتھ نہ چھنہٕ پتہٕ تمہِ ساتن، چھِنہ بازِ بنان۔ یِم چھِ پتہٕ أکِس جوانس ونان، مثال جوانٕے تہِ ٲسِن، ہے تَلہ أسۍ ہا نیرو سُلی پہمتھ۔ گوٚو ییٚتٮ۪ن خاتوٗن آسن، سمجھ چھا یِوان؟ بُزرگ آسن، بچہٕ آسن، یِم ہٮ۪کوکھ أسۍ نٮ۪صٕف رٲژ پتہٕ تہِ کٔڑِتھ۔ یِمن چھِ خاص یہِ اجازت۔ وۄنۍ یُس یِمن جوان چھُنہ سۭتۍ، یِمن آسہِ نا کانٛہہ نتہٕ کانٛہہ سۭتۍ وتہٕ ہاوُکھ پانس سۭتۍ، تٔمِس چھُ تیٚلہِ اجازت۔ مگر یہِ گژھِ نہٕ آسُن کہِ مےٚ چھِ نفر ژور سۭتۍ، ٲٹھ نفر نیرو أسۍ یِمنٕے سۭتۍ۔ نہ، یہِ آیا کتھ سمجھن؟ اس لیے اجازت چھُ اگر کٕمن؟ بچن، خواتیٖنن، کمزورن، بُزرگن، اگر یِم نٮ۪صٕف رٲژ پتے تہِ نیرن مزدلفہ منٛزٕ نٮ۪مازِ برونٛٹھٕے، یِم کرن مِنا کُن، پننٮ۪ن خۭمن کُن سفر شروٗع، تہٕ انشاءاللہ اتھ منٛز چھُنہٕ کانٛہہ حرج، شریعتن چھِ اتھ اندر اجازت۔ بسم اللہ۔ یِم گاڑِ چھِنہ تَتہِ آسان، یِم چھا پٔٹِکیوٗلَر گاڑِ آسان کِنہٕ یِم زَن آ، گاڑِ چھِ تِمے تہِ، یِمن تۄہہِ کھسُن چھُ، تِم چھِ تۄہہِ انتظام۔ پٔٹِکیوٗلَر کانٛہہ، مطلب، یہِ ہسا یہِ، یُس زَن آسان چھُ یہِ ہوٹلہٕ وٲلۍ، مطلب، سپوز یۄس مےٚ گٲڑۍ آسہِ، سۄ آسہِ پرٛٮ۪تھ جایہِ سۄے یوت گٲڑۍ۔ وٕچھِو، یۄس ژےٚ گٲڑۍ عرفات درٛایہِ، واتنووُکھ ژٕ تٔمۍ۔ اگر یِہوٚے آسہِ واپسی پٮ۪ٹھ تہِ، یِہوٚے آسہِ واپسی پٮ۪ٹھ تہِ۔ وۄنۍ ییٚمہِ ساتہٕ تۄہہِ مِنا پٮ۪ٹھ واپس مکہ چھُ نِوان، تِم چھِ گاڑِ 20 تھاوان لٲگِتھ، کھس سا، تَتھ چھُنہٕ ضروٗری نمبر پتہٕ وٕچھُن کینٛہہ، تَتھ چھُنہٕ صحیح کینٛہہ۔ تہٕ بہرحال بیٚیہِ یِمن چیٖزن وٕچھِو، مُمکِن یِہُنٛد زن آسہِ تِمو سُے سسٹم بنوومُت، ہے یِہوٚے نمبر چھُ، یِہوٚے گاڑِ چھُ کھسُن تہِ تہٕ وسُن تہِ، یہِ نیٖزیو نہٕ میٲنِس کلامس پٮ۪ٹھ کینٛہہ، اتھ پٮ۪ٹھ کٔرۍزیو یہِ سا تتہِ تہِ۔ یہِ حظ بس۔ بیٚیہِ یہِ کوسچن، دَپان، یہِ حظ یہِ روزٕ کس چھِ تھاونہِ حظ عرفات کہِ دۄہ؟ عرفات کہِ دۄہ گٔے روزٕ تھاونہِ اَسہِ۔ سارنٕے۔ نہ، اَسہِ آسہِ حٲجن نہٕ، بہٕ کَتہِ چھُس حٲج آسان؟ حٲجن نہٕ کینٛہہ، حٲجن چھُنہٕ سنت۔ حٲج گژھِ، أمِس چھُ کھیوٚن چیوٚن اَصٕل پٲٹھۍ۔ بیٚیہِ کھیٚزیو، کٲشرٮ۪ن چھِ اَڑٮ۪ن پریشٲنی، تہٕ وۄنۍ چھےٚ وۄنۍ نہٕ کینٛہہ، برونٛٹھ ٲس۔ یِم چھِ آسان یورٕ تہِ سُہ مرژٕوانٛگن ژیوٚٹ نیوٗمُت، پتہٕ آسان تِم رُوانٛگن ہَچہِ، وانٛگن ہَچہِ۔ یہِ وانٛگن ہَچہِ، وانٛگن ہَچہِ نیٖزیو نہٕ تور کینٛہہ۔ اَصٕل پٲٹھۍ کھیٚزیو، تَتہِ چھُ ماشاء اللہ تازٕ کۄکَر میلان۔ بیٚیہِ کھیٛاونٲوزیون اہل و عیال تہِ۔ ییٚلہِ رۄپیَس 3 لَچھ، 4 لَچھ خرٕچ کٔرۍ، پَتہٕ زَن گٔے 10,000 زیادٕ علاوٕ۔ پَتہٕ کیٛاہ فرق؟ یہِ چھا ہَچہِ وَچہِ نیٖزیو نہٕ کینٛہہ۔ تہٕ شاہان پٲٹھۍ کھیٚزیو۔ تہٕ محنت تہِ چھَنہ۔ آ، اَصٕل پٲٹھۍ کھیٚزیو، عٲشا کَرنٲوزیون، بٲژ کَرنٲوزیون، اہل و عیال عٲش تہٕ اَصٕل پٲٹھۍ کھیٚزیو۔ تۄہہِ آو سَمجھ؟ صحت تہِ روزِ اَمہِ سۭتۍ بہتر، اِنشاءاللہ۔ تہٕ گوٚو، أسۍ پٔر وۄنۍ نٮ۪ماز، وۄنۍ وٲتۍ أسۍ اَمہِ پَتہٕ مِنا۔ ستھ کَنہِ پھٔلۍ تُلۍ اَسہِ سۭتۍ، یِم چھِنہٕ چھَلٕنۍ، غسل وسل چھُنہٕ یِمَن کَرُن، یِتھَے پٲٹھۍ تُلٕنۍ۔ اَمہِ پَتہٕ چھُ وۄنۍ حکوٗمتَس چھُ پَنٕنۍ اَکھ نِظام اَکھ آسان، تِم چھِ دَپان، اَسہِ ہسا چھےٚ وٲرۍ تھٲومٕژ۔ کیٛازِ اَمہِ پَتَے ہٮ۪کو أسۍ کُنہِ تہِ ٹایمہٕ شیطان رمی جمرات کٔرِتھ۔ تِم چھِ کران کٲم، نسا تمام گاڑِ یِم چھو، تِم فلٲنۍ کیمپ چھُ، فلٲنۍ مُلک چھُ، تِم ہسا واتناوان حٲجن پننِس کیمپس منٛز، شیطان مارنہِ نہٕ، تاکہِ اَسہِ ہسا چھُ مثال 10 بجے أکِس ٹایم تھوٚومُت، 1 بجے بیٚیِس ٹایم تھوٚومُت۔ یہِ چھُ تِمو سُہ سسٹم بہتر کوٚرمُت تاکہِ حٲجن گٔژھ نہٕ مُشکلات پٲدٕ گژھٕنۍ۔ تۄہہِ وٕنکیٚن چھِ تَتہِ ترٛٮ۪ن ژۄن پۄہرن طواف کران، یہِ ہسا یہِ شیطان ماران۔ ییٚمہِ ساتہٕ سون زمانہٕ، بہٕ چھُس قریب، اللہ تعالیٰ تھٲیِن، بہٕ چھُس نہٕ خٲلی تھٮ۪کنہٕ خٲطرٕ وَنان، مےٚ چھِ پننہِ زندگی ہٕنٛز 22 ؤری تَتہِ گُزٲرمٕتۍ۔ اللہ تعالیٰ تھٲیِن قبوٗل تہِ، تہٕ تقریٖباً قریب قریب آسہِ مےٚ پرٛٮ۪تھ وقتہٕ حج کوٚرمُت۔ مگر یِم مُشکلات حجس دوران اَسہِ وٕچھمٕتۍ چھِ، اذان، بسم اللہ، اذان پٔرِو۔ ییٚمہِ ساتہٕ تۄہہِ دورانِ سفر گاڑِ اندر، ییٚمہِ ساتہٕ تُہۍ مکہ مدینہ پٮ۪ٹھ مکہ مکرمہ گٔژھِو احرام کِس صوٗرتس اندر، تلبیہ یُس پرِ، سُہ پرِ عموٗماً مرد پران بڑِ بڑِ، خواتیٖن پران پانسٕے سۭتۍ۔ تہٕ یہِ کوٚر اَسہِ ذِکِر، لیکن أڑۍ چھِ کران کٲم، تِم چھِ اجتمٲعی تکبیٖر پران، تلبیہ پران رلٲیِتھ۔ بیٛاکھ طریٖقہٕ چھُ اَتھ کہِ اکھ شخص چھُ برونٛہہ برونٛہہ پران امامتس منٛز تہٕ ہُم چھِ آسان پتہٕ پتہٕ پران۔ یِم دۄنوَے طریٖقہٕ چھِنہٕ صحیح کینٛہہ، بلکہِ تلبیہ چھُ پرٛٮ۪تھ کٲنٛسہِ پانس پانس پرُن۔ لیکن اگر پتہٕ پران پران بیٚیِس سۭتۍ آواز رلے، تیٚلہِ چھُنہٕ پرواے انشاءاللہ کینٛہہ۔ لیکن کوٗشِش کیٛاہ گژھِ کرٕنۍ؟ پرٛٮ۪تھ کانٛہہ پرِ پانس پانس، اجتمٲعی نہٕ کینٛہہ۔ تہٕ یُس اَسہِ یہِ تعلیٖمِ ارکان، یعنی احکامِ حج، یہِ واتنوو اَسہِ، یعنی مزدلفہ کوٚر اَسہِ کرٛاس، وۄنۍ چھِ أسۍ صُبحَس مینا کُن۔ اَسہِ ووٚن کہِ حکوٗمتَس یا یِم ٹرانسفر حٲجِن کران، یِمن کمپنین چھِ واریاہ مسٲیِل آسان، تہٕ بسا اوقات ما واتناونو تۄہہِ ڈایریکٹ کوٚت؟ خۭمن اندر۔ تہٕ اس لیے تٔتھۍ نظامس تتھ چھُ بہتر پکُن۔ یہِ پتہٕ وتھ راوِ، خاص کر تکلیف گژھِ، گژھُن کِتھ پٲٹھۍ چھُ، واپس کِتھ پٲٹھۍ چھُ یُن، تِمو مُشکلاتو نِش روزِ انشاءاللہ رۄب سٕنٛدِ فضلہٕ سۭتۍ انسان محفوٗظ۔ وۄنۍ یُس تہِ تۄہہِ ٹایم آسہِ یا ڈایریکٹ اگر تُہۍ ہیٚکِو نیٖرِتھ، تیٚلہِ چھُ تۄہہِ گۄڈٕ جمرات کرُن۔ جمرات معنی گوٚو یَتھ وَنان چھِ کٲشِر پٲٹھۍ شیطان مارُن۔ جمرات چھِ بُنیٲدی ترٛےٚ۔ یعنی ییٚلہِ تُہۍ اورٕ مُزدلفہ کُن پکان چھِو، یعنی تُہۍ چھِو پکان مکہ مکرمہ کُن۔ اس لیے جمرات چھِ ترٛےٚ، اکھ گوٚو بوٚڑ، سُہ لۄکُٹ جمرہ، پتہٕ چھُ درمیٲنی جمرہ یا جمرۃ الوسطیٰ یتھ ونان چھِ، امہِ پتہٕ چھُ جمرۃ الکبریٰ، یُس یتھ ونان چھِ ساروی کھۄتہٕ بوٚڑ شیطان ونان چھِ۔ چوٗنٛکہِ یہِ چھُ 10ہِم ذی الحجہ، وۄنۍ چھِ عیٖد اَمیُک دۄہ۔ تۄہہِ چھُ ڈایریکٹ ییٚلہِ تُہۍ وٲتِو جمرہ عقبہس نِش، یعنی بوٚڑ شیطان مارُن، ییٚکیٛاہ ییٚتٮ۪ن تہِ چھُ یہِ واضح کران یہِ پِکچر، یعنی یہِ چھا اَسہِ یَپٲرۍ یِوان؟ مکہ کَپٲرۍ چھُ تھاوُن؟ اکھ مِنٹ۔ یہِ کٔرِو کیٛاہ، یِمن گژھِ پرابلم نہ۔ نہ، تیٚلہِ اگر یہِ چھُ، اگر یہِ چھُ مکہ چھُ یَپٲرۍ تیٚلہِ۔ یَپٲرۍ چھا؟ ٹھیٖک چھُ۔ ترٛاو حظ، ترٛاو، کر حظ وۄنۍ بوٚڑ، کر حظ زوٗم۔ جمرات کٔرِو۔ گوٚو، أسۍ چھِ یَپٲرۍ یِوان۔ أسۍ آے یَپٲرۍ۔ یہِ پَکان پَکان وٲتۍ أسۍ کوٚت؟ مِنا۔ یَپٲرۍ چھِ خۭمہٕ، مگر تُہۍ یَپٲرۍ تہِ وٲتِو، اَتھ چھِ واریاہ سڑکہٕ۔ گۄڈٕ یی تۄہہِ جمرہ صغریٰ۔ لیکن مُمکِن چھُ اَتھ ما آسہِ یَپٲرۍ بدل وَتھ، تۄہہِ یی نہٕ سُہ بٕتھِ کِہیٖنۍ۔ اَڑٮ۪ن ما یی گۄڈٕ مٔنٛزِم، تِکیٛازِ مثال کے طور اَسہِ چھِ یَتھ مسجدِ منٛز یوٚتَن قبلہٕ جایہِ واتُن، برٛونٛہہ کَنہِ ییٚتہِ اِمام چھُ۔ مگر ییٚمہِ ساتہٕ أسۍ ہُپٲرۍ اَژو، اَسہِ یی گۄڈٕ گۄڈٕنیُک سایڈ۔ تۄہہِ آسیو مُمکِن اگر یَپٲرۍ کھسو، تیٚلہِ یی نہٕ اَسہِ بٔنِم سایڈ۔ یِتھَے پٲٹھۍ اگر وَتہٕ الگ الگ آسہِ، تۄہہِ چھَنہٕ پَے تۄہہِ کَمہِ خۭمہٕ، تۄہہِ کَپٲرۍ ٲو، تۄہہِ چھُ مُمکِن جمرہ لۄکُٹ جمرہ یی نہٕ تۄہہِ کینٛہہ۔ مُمکِن اگر یَپٲرۍ یِیو، تیٚلہِ یی۔ اَتھ چھِ واریاہ منزلہٕ عمارت۔ تُہۍ یَتھ پورَس کھٔسِو تَتھ۔ دوٚیِم تہِ ترٛٲیزیو گۄڈٕنیُک دۄہ، یہِ چھُ عیٖذ ہُنٛد دۄہ، 10ہمہِ ذی الحجہ۔ اور شیطان کُس چھُو تۄہہِ مارُن؟ یُس ترٛیٚیِم چھُ۔ یعنی اورٕ ییٚلہِ أسۍ یِمو مُزدلفہ کِنۍ، یہِ آسہِ ترٛیٚیِم۔ اَمہِ اَپور چھُ پَتہٕ مکہ مکرمہ۔ تۄہہِ چھُو کَنٮ۪س سَتھ پھٔلۍ لایِنۍ اور اَتھ چھُ بُنیٲدی حوض اَکھ بَنٲیِتھ۔ تُہۍ سَمجھُن، حوضَس منٛز چھُ اَکھ پِلر اَکھ قٲیِم کٔرِتھ۔ اگر أسۍ ییٚتٮ۪ن پکان چھِ، اَمیُک معنی گوٚو جمرٕ چھُ دٔچھِنۍ کِنۍ۔ چھا؟ افضل چھُ یِہوٚے۔ جمرس تھایہِ دٔچھِنۍ کِنۍ اور پانہٕ روزِ یپٲرۍ۔ اور اَمہِ پتہٕ کرِ اکھ کنہِ پھوٚل تُلہِ، اللہ اکبر۔ لوٚگا یہِ پِلرس، لوٚگا حوضس منٛز۔ ستوے چھِنہٕ ایٹ اے ٹایم لگاوٕنۍ کینٛہہ۔ گوٚو اللہ اکبر، پرٛٮ۪تھ کُنہِ کنہِ پھٔلِس چھُ اکہِ اکہِ لٹہِ تکبیٖر پرُن اور یہِ گژھِ اتھ حوضس منٛز۔ لیکن بسا اوقات بِرٕ زن آسہِ، تۄہہِ آو نہٕ یپٲرۍ موقعہٕ، تُہۍ آو ہُپٲرۍ۔ چھُنہ، ہیٚکہِ نہ بعضے بٔنِتھ، تیٚلہِ ہیٚکِو تُہۍ تپٲرۍ تہِ مٲرِتھ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ لیکن بہتر کیٛاہ چھُ، اگر دٔچھنہِ طرفٕے۔ گوٚو عیٖذ دۄہ چھِ اَسہِ کٔژ شیطان مارٕنۍ؟ اکھ۔ کٔژ کنہِ پھٔلۍ چھِ لگاوٕنۍ؟ ستھ۔ بس یُتُے چھِ کٲم کرٕنۍ۔ گوٚو عیٖذ دۄہ آسہِ اَسہِ گۄڈٕنِچ کٲم۔ اَمہِ دۄہ چھِ زٕ ترٛےٚ کامہِ حٲجِس۔ اکھ کٲم گٔے جمرہ مورٕنۍ، دوٚیِم کٲم چھِ أمِس عیٖذ دۄہ، سۄ گٔے قۄربٲنی کرٕنۍ۔ اچھا، قۄربٲنی ہُنٛد طریٖقہٕ چھُ، آز چھِ ییٚتی پونٛسہٕ ہٮ۪وان۔ تۄہہِ سمجھن؟ پتہٕ چھِ تَتہِ بیٛاکھ پریشٲنیا گژھان، ہے تَلہ بینک والیو کر چھُ ٹایم دیُتمُت؟ 10 بجہِ۔ تۄہہِ سمجھن؟ تہٕ توٚتام چھُنہٕ کٕہٕنۍ کٲم کران۔ دَپان، یوٚتَتھ تام نہٕ گۄڈٕ کیٛاہ، مےٚ چھُ شیطان مورُن، وۄنۍ چھُنہ مَس کاسُن وغٲرٕ، یہِ چھُنہٕ کاسٲنی، دَپان، یوٚتَتھ تام نہٕ ہُہ ٹایم۔ حالانکہ تِمن چھِ لچھِ بٔدۍ قۄربٲنی کرٕنۍ، یُس چون ناو چھُنہٕ تتہِ لیکھِتھ۔ تۄہہِ سمجھان، تِمن چھِ قۄربٲنی 2 لچھ گٔے تِم کران۔ تتھ چھُنہٕ ہٲیِتھ پتہٕ آسہِ ٹوکُن لٔگِتھ قۄربٲنی، یہِ حظ گوٚو جناب علی فلٲنۍ اسلام آبادُک حٲج، تٔمۍ سٕنٛدِ ناوٕ کینٛہہ۔ سُہ انتظار کٔرۍزیو نہٕ۔ تۄہہِ چھو بُنیٲدی طور بینکس یا یُس نظام حکوٗمت چھُ، سُہ چھُ وۄنۍ تۄہہِ ؤکیٖل بنومُت اتھ منٛز۔ گوٚو، تہٕ اَسہِ کٔر تِمن وکالت، اَسہِ کوٚر تِمن پونٛسہٕ حوالہٕ، یہِ کٕمن چھِ وۄنۍ ذِمہٕ دٲری؟ ژےٚ چھے یُتُے یوتن کہِ اگر ژےٚ شیطان مورُتھ، وۄنۍ ہٮ۪ککھ ژٕ پنُن لباس چینج کٔرِتھ، سرٛان کٔرِتھ، احرام چہِ پابندی گٔیہِ ختم۔ مگر یُس یہِ اَسہِ کوٚر نا تلبیہ سٹارٹ، یہِ کر کوٚر اَسہِ؟ ٲٹھمہِ۔ ییٚلہِ نا احرام گوٚو، یہِ روزِ برابر تلبیہ یوٚتتھ تام شیطان مارنہٕ برونٛٹھ، اَتٮ۪ن گژھِ ختم۔ گۄڈٕنِکۍ دۄہ گژھِ ختم۔ اَمہِ پتہٕ ہیٚکِو تُہۍ تکبیرات، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، باقٕے اذکار، درود، تلاوت، باقٕے چیٖز کٔرِتھ، تلبیہ گژھِ اَتٮ۪ن ختم۔ دوٚیِم کٲم ٲس اَسہِ قۄربٲنی، سُہ ووٚن اَسہِ، اگر کٲنٛسہِ قۄربٲنی پانہٕ ہیٚکہِ کٔرِتھ، سُہ کَرِ۔ وۄنۍ الا عموٗماً کیٛاہ چھِ حٲج صٲبَن آسان وکالت کٔرمٕژ۔ ترٛیٚیِم کٲم چھِ أمِس، یہِ کاسہِ مَس، پَتہٕ کَرِ سرٛان وغٲرٕ، اور اگر کَٹٲے کَرِ، تیٚلہِ کَرِ سٲرسٕے مَستَس، مگر افضل کیٛاہ چھُ؟ یِتھ پٲٹھۍ اَسہِ اوٚتام ذِکِر۔ یِم ترٛےٚ کامہِ چھِ، اگر یِم ترٛےٚ کامہِ اَسہِ 10مہِ ذی الحجہ مُکمل کَرِ، اَتھ چھِ وَنان تحلل اول۔ یعنی اِنسانَس پٮ۪ٹھ ہسا گٔیہِ احرام چہِ پابندی، یِم أمِس احرام کِس بُنیادَس پٮ۪ٹھ لاگوٗ آسہٕ گٔمژٕ، تِم تمام پابندی گٔے أمِس ختم۔ اَکٕے پابندی روزِ أمِس، یہِ ہیٚکہِ نہٕ پننِس بٲژَس قریٖب گٔژھِتھ۔ بس۔ وۄنۍ چھُ أمِس 10مہِ ذی الحجہ بیٛاکھ کٲم، أمِس چھُ، چوٗنٛکہِ حجِ تمتع، أمِس چھُ گژھُن طواف افاضہ کرنہِ، یَتھ طواف زیارت ونان چھِ، اور یہِ چھُ حجُک اہم رُکُن۔ گوٚو طواف زیارہ کرنہِ گژھِ اور امہِ پتہٕ کرِ یہِ طواف ستھ چکر، یِتھ پٲٹھۍ ہیٚچھنٲے، یِتھے پٲٹھۍ کرِ صفا مروہ تہِ سِوَل پلون منٛز۔ سمجھ آو؟ برابر کرِ اکھ کرِ طواف، بیٚیہِ کیٛاہ کرِ؟ تتہِ گژھیو تۄہہِ پرابلم، واریاہ ونو، ہے، اَسہِ چھُنہ پھلٲنۍ دۄہ، یہِ أسۍ گۄڈٕنیُک دۄہ آیے، اَسہِ کیٛاہ چھُ کوٚرمُت تَمہِ دۄہ صفا مروہ، آز چھُ طوافٕے یوت۔ نہ، یہِ چھُ حج افراد وٲلِس۔ اگر حج افراد وٲلِن طواف قدوٗمہٕ وِزٮ۪ن سعی آسہِ کٔرمٕژ، تٔمِس چھَنہٕ تیٚلہِ ضروٗرت، یا حج قران وٲلِس۔ مگر تۄہہِ چھُ حج تمتع۔ ییٚلہِ تۄہہِ گۄڈٕ عمرہ کوٚروٕ، تۄہہِ کھوٗلوٕ احرام، تَتھ اوس پَنُن طواف، پَنٕنۍ سعی۔ اَمہِ پَتہٕ گوٚنٛڈوٕ تۄہہِ بیٚیہِ احرام، وۄنۍ کوٚروٕ تۄہہِ حج۔ حجس چھُ پَنُن طواف اور پَنٕنۍ، یہِ گوٚو واضح۔ مگر واریاہ مسٲیِل چھِ تَتہِ گژھان۔ اَتھ چھُنہٕ احرامَس سۭتۍ تعلق کینٛہہ۔ احرام چہِ پابندی مۄکلے۔ وۄنۍ زن آسہِ نہٕ کٲنٛسہِ قمیٖض یَزار، چھُنہ دَپان، ہے، سُہ چھُم ڈیرَس پٮ۪ٹھ، وۄنۍ کوٚت گژھٕ؟ وۄنۍ گژھٕ یَپٲرۍ خانہ کعبہ۔ اَمیُک معنی گوٚو، تٔمِس چھُ احرام، وۄنۍ یہِ چھُ لباس کِس معنیَس منٛز۔ پابندی روزن نہٕ احرام چہِ، لیکن احرامس منٛز ہیٚکہِ سُہ کٔرِتھ۔ سمجھ آو تۄہہِ؟ یہِ، مگر سُہ یی لباس پتہٕ تصور کرنہٕ، احرام چہِ پابندی گٔے ختم۔ اَکٕے پابندی ؤنِتھ سۄ روزِ موٗجوٗد۔ اگر یہِ اَمہِ دۄہ مکہ مکرمہ گوٚو، خانہ کعبُک طواف کوٚرُن، طواف زیارہ کوٚرُن، أمِس گژھِ یہِ ٲخری بیٛاکھ پابندی وۄنۍ ختم، بٲژ سٕنٛز پابندی مۄکلے۔ مگر تَتہِ چھُ بسا اوقات معاملہٕ گژھان، ییٚلہِ طواف کران، یہِ ہسا یہِ رمی جمرات کران، شیطان ماران چھِ، مستورات چھِ آسان، بچہِ، بُزرگ آسان، یِم چھِنہٕ ہٮ۪کان پتہٕ اَمی دۄہ مکہ مکرمہ گٔژھِتھ۔ یہِ چھُ تۄہہِ پریکٹِکل۔ تَتہِ ووٚن مےٚ تۄہہِ واریاہ، دوٚپمَکھ، ہے، مگر ضروٗری چھُ أسۍ گژھُن، ضروٗری چھُ، نتہٕ ہسا گوٚو حجی مۄکلیو۔ یہِ چھُنہٕ مسلہٕ صحیح۔ اگر نہٕ أمِس سکت چھِ، اگر نہٕ أمِس ہٮ۪کتھ چھِ، یہِ ہیٚکہِ واپس یِتھ کوٚت؟ خۭمس منٛز۔ یہِ کرِ آرام، کھٮ۪ن چٮ۪ن، مُمکِن پگاہ یی، پرواے چھُنہٕ کینٛہہ۔ سمجھ آ؟ پگاہ نیٖتن یہِ فجر نماز پٔرِتھ، صُبحٲے ییٖتن گۄڈٕ کیٛاہ؟ طواف کٔرِتھ۔ تہِ گژھِ وۄنۍ صُبحٲے گژھن ییٖتن۔ نتہٕ اگر مُمکِن چھُ، دَپہِ ہتا اَپٲری مار شیطان، پتہٕ گژھِ طواف کرٕنۍ، پتہٕ پھیر واپس، پرواے چھُنہٕ کینٛہہ۔ کٲنٛسہِ شخص، ہاں؟ ہُہ وَتھ تہِ چھَس حظ۔ اچھا۔ اگر صُبحٲے گژھِ، ہُہ وَتھ تہِ چھَس۔ کینٛہہ پرواے چھُ، کینٛہہ پرواے چھُ، مگر أمِس چھُنہ اصلی واپس چھُ أمِس یُن، سُہ کرو أسۍ انشاءاللہ۔ بلکہِ اکھ چیٖز تھٲیزیو یاد، تَتہِ چھُ اہم بسا اوقات کانٛہہ کیس گژھان، کانٛہہ بُزرگ چھُ بٮ۪مار پٮ۪وان، یا ہٹا کٹا نوجوان چھُ بعضے بٮ۪مار پٮ۪وان۔ یہِ چھُنہٕ ہٮ۪کان بعضے شیطان تہِ مٲرِتھ بِچار کینٛہہ۔ شیطان ہٮ۪کان مارنَس چھُ یِوان ؤکیٖل بناوان، ہیٚکہِ بنٲیِتھ، بٮ۪مار چھُ، بُزرگ چھُ، یا بِرٕ چھےٚ ییٖژ اِنسانَس، مگر ییٚمِس سکت ہٮ۪کتھ چھےٚ، تٔمِس چھُنہٕ پرواے کینٛہہ، سُہ گژھِ پانے مارُن۔ ؤکیٖل گژھِ بِلا وجہ بناوُن، یعنی أمِس ہیوٚک نہٕ مٲرِتھٕے، یہِ چھُ بٮ۪مار، یہِ چھُ بُزرگ، یہِ گژھِ لتہٕ مۄنٛجہِ تَتہِ۔ یِتھۍ حالات ہٮ۪کن نا، لۄکُٹ بچہٕ چھُ، أمِس گژھِ پرابلم۔ گوٚو، یہِ ہیٚکہِ ؤکیٖل یِمن صوٗرتن منٛز بنٲیِتھ۔ لیکن بسا اوقات اِنسان گوٚو بٮ۪مار، یہِ چھُنہٕ کٕہٕنۍ کٲم ہٮ۪کان کٔرِتھ، یہِ چھُ خۭمسٕے منٛز۔ اَمہِ پتہٕ چھُنہٕ أسۍ دَپان، ہیو یارا، ژےٚ نا گوٚے نہٕ حج، ژےٚ کوٚت چھُے واتُن؟ مکہ مکرمہ، أمِس چھا طواف زیارہ کرُن؟ یہِ چھُنہٕ گۄڈٕنِکہِ دۄہ تہِ ہٮ۪کان کٔرِتھٕے، دوٚیمہِ دۄہ تہِ نہٕ ہٮ۪کان کٔرِتھٕے۔ أمِس چھُ أسۍ وَنان، دَپان چھِ، ہتا، وۄنۍ چھُے پگاہ نیرنُے، وۄنۍ چھُ پگاہ، وۄنۍ کر ترٛیٚیمہِ دۄہ مار رمی جمرہ، شیطان مار، پتہٕ واتکھ مکہ، تٔتی کرکھ پتہٕ۔ یعنی یہِ فاینل کٔرِتھ یورٕ کار، تۄہہِ آو سمجھ؟ یہِ تہِ چھُ صحیح۔ بسا اوقات کیٛاہ اَمہِ سۭتۍ گژھِ تِمن مسٲیلن سۭتۍ آسٲنی۔ اَڑٮ۪ن چھِنہ پرابلم گژھان۔ اَمیُک معنی گوٚو، مِنہٕکۍ سٲری دۄہ ختم کٔرِتھ۔ مِنہُک 12مہِ یا 13میُک شیطان مٲرِتھ تہِ، یہِ کوٚت، أمۍ کوٚر نا فاینل وۄنۍ کار۔ یہِ گژھِ توٗرۍ، یہِ بیٚہہِ طواف زیارہ کٔرِتھ، تَپٲرۍ بیٚہہِ ڈیرَس پٮ۪ٹھ۔ کٕہٕنۍ پرواہ، حجس گٔے نہٕ کانٛہہ فرق۔ یہِ آیہِ کتھ سمجھ؟ گوٚو، دوٚیمہِ دۄہ چھُ، اگر أسۍ اَمہِ دۄہ گٔے کوٚت؟ مکہ مکرمہ، بہتر افضل چھُ کالے گژھِ، مگر واپس چھُس۔ واپس پھیرُن، کیازِ راتھ کتہِ چھِ گُزارٕنۍ؟ وٲجباتو منٛز چھِ راتھ مِناہس منٛز گُزارٕنۍ۔ پکنُے یوت چھُنہٕ مسلہٕ کینٛہہ، اتھ چھِ ہٮ۪کتُک تہِ مسلہٕ۔ سمجھان؟ آ، بسا اوقات یعنی نوجوان آسہِ، اگر یِم زٕ ژور، مگر اتھ چھِ وتہٕ تہِ واریاہ۔ اتہِ چھِ ٹنلہٕ وغٲرٕ، اگر وتن ہٕنٛز خبر آسہِ نا، تیٚلہِ چھِ 2-3 کِلوٗمیٖٹر یِم۔ وۄنۍ چھُ یہِ فٲصلہٕ کہِ ییٚمہِ ساتہٕ تُہۍ مِناہس منٛز ژٲو، تۄہہِ کتہِ آسیو خۭمہٕ، سُہ چھُ بیٚیہِ بڑان بازے۔ تہٕ اس لیے وتہِ ہُنٛد وٕچھزیو تُہۍ کپٲرۍ آسہِ سۄ یہِ خۭمہٕ وغٲرٕ، تہٕ نتہٕ چھُنہٕ یہِ زیادٕ، 2-3 کِلوٗمیٖٹر آسہِ زیادٕ سے زیادٕ، اگر ٹنلہِ مٔنٛزۍ کرٛاس کٔرِتھ۔ بیٚیہِ چھُ میٹر کران مکہ مکرمس کپٲرۍ چھُو تۄہہِ ڈیرٕ، سُہ چھُ مسلہٕ۔ سُہ چھُ بسا اوقات مسافت بٔڑراوان۔ ییٚلہِ اَسہِ ییٚمہِ دۄہ حظ کھوٗل وۄنۍ احرام حظ، پَتہٕ چھِ اَسہِ سِوَل پَلوَن منٛز۔ سِوَل پَلوَن منٛز، اَصٕل پٲٹھۍ۔ بِلکُل، ییٚمِس یہِ طواف روٗد کرنَے، یہِ تہِ چھُ سِوَل پَلوَن منٛز، أمِس چھُنہٕ کٕہٕنۍ مسلہٕ۔ گوٚو دوٚیمہِ دۄہ چھُ أمِس، اگر أمۍ گۄڈٕنیُکُے دۄہ کیٛاہ کوٚر؟ طواف زیارہ کٔرِتھ آو، صفا مروہ کٔرِتھ آو، راتھ کَتہِ گُزارِ؟ مِناہَس اندر۔ صُبحَس پیارِ یہِ، مگر گۄڈٕنیُک دۄہ ییٚمہِ ساتہٕ أمِس خۄش کوٚر، تَمہِ ساتہٕ مورُن، کوٚرُن رمی جمرات۔ کوٚرُن نا؟ آفتاب کھٔسِتھ درٛاو یہِ، مورُن دُپہرَس، دِگرَس وغٲرٕ۔ لیکن دوٚیمہِ دۄہ چھُ أمِس زوالَس پیارُن۔ کتھ پیارُن؟ زوال معنی گوٚو یُس دُپہرس چھُ گژھان، ییٚلہِ آفتاب چھُ منٛز باغ آسان، دپان ہے امہِ ساتہٕ ہسا ہٮ۪کو نٮ۪ماز پٔرِتھ۔ آفتاب ییٚلہِ ڈلہِ، پتہٕ چھِ یِوان بانگ پرنہٕ، اتہِ پٮ۪ٹھ گژھِ سٹارٹ۔ یہِ ووٚن مےٚ امہِ موٗجوٗبن کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ پانہٕ رمی جمراتس نِش وٲتمٕتۍ صحابہٕ ہٮ۪تھ۔ تتٮ۪ن چھِکھ پیارنٲومٕتۍ۔ کتھ؟ زوالس۔ امہِ پتہٕ چھُ کوٚرمُت۔ اسلیے خۭمو منٛز نیٖزیو کر؟ دُپہر۔ مُمکِن تۄہہِ ترٛاونو نہٕ دُپہر، دِگرس نیٖرِو، پرواے چھُنہٕ کینٛہہ۔ تِکیٛازِ وقتہٕ برونٛٹھ گوٚو نہٕ پرُن کینٛہہ، مگر وقتہٕ پتہٕ ہٮ۪کو پٔرِتھ تہٕ کٔرِتھ عبادت۔ دِگرس شام پتہٕ یُس مُنٲسِب ٹایم باسہِ۔ بسا اوقات چھِ مستوٗرات آسان اَسہِ سۭتۍ، دَپان تُہۍ بِہِو ییٚتی، أسۍ مارو تُہٕنٛدِ بدلہٕ پانے۔ کیٛازِ؟ یہِ ما چھُ جٲیِز؟ وٕنکٮ۪ن آسہِ زیادٕ رش، اَدٕ اوٚڑ گٲنٛٹہٕ، گٲنٛٹہٕ پیار، مگر یہِ نِن سۭتۍ۔ بسا اوقات یِمن ماجٮ۪ن ہٕنٛدۍ بیٚنٮ۪ن چھُ آسان واریاہ شوق تہِ، یِمن آسان ہٮ۪کتھ تہِ ٹھیٖک ٹھاک۔ مگر مرد چھُ أمِس توتہِ تھاوان خۭمس منٛز، دَپان، "ژےٚ تَگی نہٕ، بہٕ کَرٕ یہِ سورُے پانَے۔" یہِ چھُنہٕ جٲیِز تہِ ژےٚ، یہِ چھُنہٕ جٲیِز۔ اسے ہمت گژھِ کَرٕنۍ، وقت لٔگِن، تھوڑا پیٚیِن تکلیٖف تہِ برداشت کَرُن، مگر یہِ بسا اوقات بُزرگ، تٔمِس آسان شوق، سُہ ہیٚکہِ پٔکِتھ، دَپان چھِ، "بابا، ژٕ کیٛاہ سا اَنَکھ ٹانٛگہٕ وۄنۍ اورٕ؟" تۄہہِ آسہِ سمجھ، وَلہٕ بہٕ یِمَے یہِ کار پانَے کٔرِتھ۔ کیٛازِ کَرِ پانَے؟ اگر یہِ أمِس ہمت چھےٚ، سکت چھےٚ، یہِ چھُ شوق تہِ تھاوان واتہِ، یہِ چھےٚ عبادت، یہِ نِن پانَس سۭتۍ۔ وکالت چھَنہٕ پرٛٮ۪تھ کُنہِ جایہِ جٲیِز۔ یہِ آیا کَتھ سمجھ؟ دوٚیمہِ دۄہ چھُ اَسہِ یِوان ترٛٮ۪نوٕنی جایَن شیطان مارُن۔ ییٚلہِ گۄڈٕ واتو أسۍ لۄکٹِس رمی جمرہس نِش، ستھ پھٔلۍ یِتھ مےٚ ووٚن۔ بہتر چھُ ییٚمہِ طرفہٕ یِیہِ، دٔچھنہِ، تۄہہِ آسوٕ یِتھ پٲٹھۍ مارِ۔ مگر اگر ہُپٲرۍ تہِ آو، کینٛہہ پرواے، اگر رَچھِ۔ مگر اتٮ۪ن چھُ سُنت دوٚیمہِ دۄہ، ییٚمہِ ساتہٕ یہِ رمی جمرات کرِ، تھوڑا پکہِ برونٛٹھ، تھوڑا پکہِ، ییٚتٮ۪ن جاے وٕچھِ۔ امہِ پتہٕ تُلہِ اتھٕ قبلس کُن تھوٚد، امہِ پتہٕ کرِ دُعا۔ یہِ آیا کتھ؟ یہِ چھُ دوٚیمہِ دۄہ۔ بیٚیہِ کتٮ۪ن؟ ییٚلہِ گۄڈٕنیُک شیطان مارِ۔ اُکنُے پہم پرِ، مگر تتہِ چھُ مسلہٕ گژھان، تتہِ چھُ رش تیوٗت آسان، پُلیٖس چھُنہٕ دِوان ٹھٔہرنہٕ۔ تیٚلہِ چھُنہٕ پرواے کینٛہہ، اگر پُلیٖسن دِ ٹھٔہرِتھ، تِکیٛازِ جانن ہُنٛد ضیاع تہِ گژھِ نہٕ گژھُن، تیٚلہِ گژھِ پکُن تیزٕے۔ لیکن اگر موقعہٕ میلیو، بسا اوقات چھُ اُکنُے پہن دِوان تِم مِنٹس کھڑا گژھنہٕ، 2 مِنٹن۔ اگر موقعہٕ میلیو، بہتر کیٛاہ چھُ سُنت؟ قبلہٕ رو کھڑا، دُعا، اتھٕ تھوٚد تُلِتھ دُعا منٛگُن۔ امہِ پتہٕ دُعا منٛگِتھ گژھِ یہِ دوٚیمِس شیطانس سیوٚدُے پکان، یتھ منٛز بۄنہٕ چھُ، دوٚیمِس پورس چھُ۔ اور امہِ پتہٕ مارِ یِتھے پٲٹھۍ کٔر ستھ کنہِ پھٔلۍ اللہ اکبر، اللہ اکبر، تہٕ ستہِ لٹہِ ستھ کنہِ پھٔلۍ۔ تۄہہِ آو سمجھ؟ اتٮ۪ن تہِ گژھِ بڑٕ خیال تھاوُن، أڑۍ چھِ واگویی آسان ونان، تِمن چھُ باسان أسی چھِ شیطانٕے ماران۔ یُس أنٛدرٕ چھُنہٕ تہِ ونان، تٔمِس چھِنہٕ ماران۔ یہِ چھُ ذکر اللہ، رسول اللہ صلی اللہ علیہ وسلم چھُ رۄب سُنٛد ذکر تۄہہِ بُلند کران۔ تۄہہِ آو سمجھ؟ یہِ چھُ رۄب سُنٛد ذکر اَسہِ بُلند کران، یہِ چھُ مقصد، یہِ چھُنہٕ أسۍ شیطان اَتٮ۪ن ماران کینٛہہ۔ اور اَمہِ پتہٕ چھُ أتھۍ جایہِ تہِ شیطان گژھان سوار۔ اَمہِ پتہٕ چھُ لیٚکھٕ تہِ آسان لُکھ ژاران شیطانس۔ نعوذ باللہ۔ مقامِ ذکرس نِش کیٛاہ چھِ؟ أڑۍ چھِ چپنہِ وایان۔ اور بسا اوقات چھِ کنہِ أڑۍ تُلان، تِم چھِ بیٚیِس تِمن زخمی تہِ لُکن کران۔ حرام۔ چنہٕ دانس سُم چھُ کنہِ پھوٚل ترٛاوُن، یِہوٚے چھُ اتھ پٮ۪ٹھ ترٛاوُن بس۔ کٔژ لگٲے؟ لگٲے اتٮ۪ن تہِ ستھ۔ اگر اتٮ۪ن تہِ موقعہٕ میلیو برونٛہہ پہن رُکہِ، قبلہٕ رو گژھِ کھڑا، اتھٕ تُلہِ، دُعا منٛگہِ، سُنت چھُ۔ لیکن اگر نہٕ رُکنُے دیُتُکھ، اگر نہٕ کانٛہہ تہِ دُعا، اگر نہٕ رُکنُے دیُتُکھ، اگر نہٕ صحتن اجازت دیُت، پکُن سیوٚدُے، کینٛہہ پرواے چھُنہٕ۔ ترٛیٚیِم شیطان مارِ برابر یِتھے، چھُ دوٚیِم دۄہ۔ ترٛیٚیِم شیطان مارِ برابر یِتھے پٲٹھۍ، مگر اتہِ اگر رُکنہٕ تہِ دِن، رُکُن چھُنہٕ کینٛہہ، دُعا چھُنہٕ منٛگُن کینٛہہ۔ یہِ آیا کتھ سمجھ؟ پَکُن سیوٚدُے۔ یی یِتھَے پٲٹھۍ یِمَن دۄہَے۔ یہِ گوٚو دوٚیِم۔ آو واپس، راتھ کَتہِ چھِ گُزارٕنۍ؟ اَمہِ پَتہٕ چھُ وۄنۍ 12ہِم تٲریٖخ، یہِ گوٚو عیٖذ دۄہ مور اَکھ، سُہ اوس دٔہِم، دوٚیمہِ دۄہ مور ترٛےٚ، یہِ کٔژ اوس؟ وۄنۍ چھُ 12ہِمہِ تٲریٖخ، اَمہِ دۄہ چھِ ترٛٮ۪نوَے مارٕنۍ۔ یِتھَے پٲٹھۍ یِہوٚے ترتیٖب چھےٚ، یِتھ پٲٹھۍ مےٚ ذِکِر کٔر۔ دعا ہٮ۪کو دۄن جایَن کٔرِتھ، ترٛیٚیِمہِ جایہِ ہٮ۪کو نہٕ کٔرِتھ، مگر رمی جمرات چھُ برابر یِتھَے پٲٹھۍ ادبہٕ سان، احترام سان کَرُن۔ اگر اِنسان وۄنۍ یژھِ فاینل مکہ مکرمہ گژھُن، مِنا کٔژ دۄہ گٔے وۄنۍ؟ وۄنۍ چھےٚ 12ہِم تہِ، أمِس چھُ اِجازت۔ أمِس چھُ اِجازت، یہِ وۄتھِ تہٕ نیرِ یا ڈیرس پٮ۪ٹھ گژھِ، سامان تُلہِ یِتھَے پٲٹھۍ۔ نتہٕ آسن پانسٕے سۭتۍ سامان اوٚنمُت، وۄتھِ تہٕ نیرِ اَپٲری۔ مگر أمِس چھُ شرط کہِ یہِ گژھِ حدوٗدِ مِنا منٛز آفتاب لوسنہٕ برونٛٹھ برونٛٹھ نیرُن۔ یہِ نہٕ شامس کرِ، شام پٔرِتھ گرِ ہا، وۄنۍ ہا نیرے بہٕ کالے۔ ییٚلہِ شام گوٚو، وۄنۍ ہٮ۪ککھ نہٕ ژٕ نیٖرِتھ۔ نہ، نہ، تیٚلہِ گوٚو بِہُن بیٚیِس راتس۔ تیٚلہِ چھُ 12ہِمہِ تٲریٖخ تہِ بِہُن، تیٚلہِ چھُ 13ہِمہِ نیرُن۔ اس لیے اگر نیرُن آسہِ، یہِ کر چھُ نیرُن؟ آفتاب لوسنہٕ۔ لیکن بسا اوقات چھُ اِنسان نیران دِگرس سۭتۍ، دَپان درٛاس۔ مگر بُتھِ چھُ أمِس تیوٗت رش گژھان، پتہٕ چھُ أمِس بِر آسان، یہِ چھُ ہٮ۪کان قدمہٕ قدمہٕ پکان۔ پتہٕ چھُ یہِ واتان مِنہٕ کِس اینڈس پٮ۪ٹھ تہٕ آفتاب چھُ لوسان، یہِ چھُ وُنہِ یپٲری آسان۔ یہِ پکہِ تیٚلہِ۔ کہِ اصل چھُ یہِ چھُنا ٹایمس پٮ۪ٹھ درٛامُت۔ یہِ کٔمۍ رُکوو؟ یعنی یہِ نیرِ ہا وۄنۍ 15 منٹ برونٛٹھ، أمِس لوٗس آفتاب۔ یہِ چھُ تیٚلہِ غلط۔ أمِس ما پَے، أمِس پَزِ ٹایمس پٮ۪ٹھ نیرُن۔ مگر أمۍ کوٚر وۄنۍ سفر، بِرٕ ٲس بٕتھِ، بیٖڑ ٲس، یہِ ہیوٚک نہٕ پار وۄنۍ کٔرِتھ، یہِ پکہِ تیٚلہِ سیوٚدُے، کینٛہہ پرواے چھُنہٕ۔ یہِ گوٚو کلیئر؟ وۄنۍ چھُ، اگر یہِ 12ہِمہِ درٛاو تہٕ درٛاو، اگر نہٕ درٛاو، تیٚلہِ چھُ افضل تریٖن کیٛاہ چھُ؟ تیٚلہِ روزِ 13ہِمہِ تہِ رٲژ أتی، برابر زوال پتہٕ وۄتھِ برابر، مارِ یِتھَے پٲٹھۍ ترٛٮ۪نوَے شیطان تہٕ نیرِ اور أمۍ سُنٛد مکہ مکرمُک یہِ سفر گژھِ وۄنۍ شروٗع۔ تہٕ 13ہِمہِ چھُ مارُن برابر۔ اَمہِ دۄہ اگر زٲنِتھ مٲنِتھ تہِ روزِ، اَتھ چھُنہٕ پرواے۔ افضل چھُ روزنُے، مگر روزان چھِ کم لُکھ۔ افضل چھُ روزُن، اگر 13ہِمہِ تہِ روزِ۔ لیکن اگر نہٕ روزِ، تیٚلہِ چھُس کالے نیرُن آفتاب کھسنہٕ برونٛٹھ۔ یہِ گوٚوا کلیئر؟ یِتھ پٲٹھۍ گژھِ انشاء اللہ الرحمن تُہُنٛد حج مکمل۔ پتہٕ تۄہہِ 10 دۄہ آسن، اَڑٮ۪ن حٲجِیَن آسہِ 2 دۄہہِ نیرُن، اَڑٮ۪ن آسہِ 4 دۄہہِ نیرُن۔ سمجھ آو؟ کینٛہہ مسٲیِل چھِ بڑٕ اہم اَتٮ۪ن۔ کانٛہہ شخص چھُ، أمِس چھُ طوافِ زیارہ کرنَے روٗدمُت۔ اَسہِ دیُت أمِس اِجازت، کیٛاہ؟ ژٕ ییٚلہِ مکہ گژھکھ، مِنہٕ سارے کامہِ ختم کٔرِتھ، پرواے چھُنہٕ، کر تَمی دۄہ۔ گوٚو، یہِ ہیٚکہِ اَتٮ۪ن طوافِ زیارہ کٔرِتھ۔ أمِس اوس اوٚتتھ تام بٲژ حرام، باقٕے اوس أمِس پرابلم۔ یہِ ہیٚکہِ مکہ مکرمہ طوافِ زیارہ کٔرِتھ اور اَمہِ پتہٕ کیٛاہ کَرِ؟ صفا مروہ تہٕ مۄکلیو مسلہٕ أمِس سۭتۍ۔ اتھ چھُنہٕ کٕہٕنۍ تَتھ سۭتۍ واسطہٕ، اتھ چھُنہٕ کٕہٕنۍ واسطہٕ۔ ہاں، اتھ نہ، احرام آسہِ أمۍ کوٚڑمُت۔ نہ، نہ، احرام کوٚڑ أمۍ۔ سُہ کوٚڑ دٔہمہِ۔ وۄنۍ چھُ حٲجِس بُنیٲدی طور اَکُے وٲجِب ادا کرُن، سُہ گوٚو طوافِ وداع۔ سمجھ آو؟ اوٚتتھ تام اگر انسان طواف کرِ، نفلی طواف ہیٚکہِ ییٚمہِ ساتہٕ خۄش کرِ، مگر نفل چھُ طوافس، صفا مروہ چھُنہٕ کینٛہہ۔ صفا مروہ یِن تۄہہِ دۄیہِ لٹہِ۔ اکھ یی تۄہہِ ییٚمہِ ساتہٕ گۄڈٕنیُک عمرہ کوٚروٕ، بیٚیہِ حجُک۔ بیٚیہِ اگر تۄہہِ علاوٕ کانٛہہ عمرہ کوٚروٕ، تتھ آسہِ پنُن صفا مروہ۔ لیکن طواف ہٮ۪کو پرٛٮ۪تھ وقتہٕ انسان کٔرِتھ۔ پرٛٮ۪تھ طواف کوٚر، نٮ۪مازِ زٕ رکٲژ پرِ، بیٛاکھ تہِ ہیٚکہِ سٹارٹ کٔرِتھ۔ بسا اوقات طواف کٔرۍ ستھ چکر، أتھۍ سۭتۍ کرِ بیٚیہِ طوافٕکۍ چکر، بیٚیہِ ستھ تہِ کرِ، گٔے زٕ طواف، پرواے چھُنہٕ، سٲری طریٖقہٕ چھِ ٹھیٖک۔ مگر اسہِ روٗد وۄنۍ کیٛاہ بقایا اتھ؟ طوافِ وداع۔ طوافِ وداع چھِ أڑۍ کران کٲم، تتہِ چھِ لگان نوٹس، پگاہ چھُ حٲجین کھۄفتن پتہٕ نیرُن، تِم تھاوان کالے کٔرِتھ۔ وُنہِ چھِ 24 گٲنٛٹہٕ زیادَے آسان، بجے 2 دۄہ تہِ، دپان، ہے، اتھ آسہِ ہا پگاہ بیٚیہِ کٲم تھٲے گۄڈَے مۄکلٲیِتھ۔ پتہٕ چھِ 2-3 دۄہ آرامہ تہِ کران، کھٮ۪وان چٮ۪وان تہِ، شاپِنٛگہ تہِ کران۔ طواف زیارہ چھُ گۄڈَے ژھُنمُت کٔرِتھ، یہِ چھُنہٕ صحیح، تیٚلہِ ما گوٚو یہِ وداع؟ تیٚلہِ ما گوٚو طوافِ وداع؟ گوٚو وداع معنی کیٛاہ گوٚو؟ یۄس ٲخری لاسٹس کٲم کیٛاہ آسہِ؟ سُہ آسہِ طواف۔ ژےٚ ژھُنُتھ 2 دۄہ برونٛٹھ کٔرِتھ۔ سمجھ آیہِ کتھ؟ ودٲعی چیٖز گٔے طواف آسُن۔ اس لیے ییٚمہِ ساتہٕ تتہِ چھُ واریاہ رش تہِ آسان۔ طواف آسہِ یتھ خٲلی 5 یا 7 منٹ لگان چھِ عموٗمی حالتن اندر، پتہٕ رشس منٛز اوٚڑ گٲنٛٹہٕ چھُ لگان، اتھ طوافس ہٮ۪کن 3 گھنٹہٕ تہِ لٔگِتھ۔ سمجھ آو؟ بیٚیہِ چھُنہٕ طوافس اگر بۄنہٕ کنہِ سکت ٲس تہٕ کوٚر دوٚیمِس پورس کھوٚت، پرواے چھُنہٕ کینٛہہ، زٲنِتھ مٲنِتھ۔ ترٛیٚیمِس پورس کوٚر طواف، پرواے چھُنہٕ کینٛہہ۔ ترٛیٚیمِس پورس لگہِ کُل 1 گنٹہٕ، اگر ہٮ۪کتھ آسہِ نا، گٔنڈِتھ 1 گنٹہٕ۔ زیادٕ سے زیادٕ ستن چکرن 70 منٹ۔ وَنُن ہُتہِ حظ، دَپان ٲسۍ، مطلب، اَتہِ چھُ رَشہِ موٗجوٗب اَکٕے طواف خٲلی۔ سُہ وَنہٕ بہٕ، کیٛاہ پرواے چھُ۔ یہِ آیا کَتھ سمجھ؟ گوٚو طواف ییٚمہِ ساتہٕ نیرُن تۄہہِ آسہِ گرٕ کُن انشاءاللہ، یا اَڑٮ۪ن آسہِ مدیٖنہ مُمکِن گژھُن، تۄہہِ سمجھ؟ یا اَڑٮ۪ن چھُ نزدیٖک علاقہٕ آسان، مگر یِمن چھُ مکہ مکرم کہِ حدوٗدو منٛز وۄنۍ نیرُن۔ أمِس پزِ کٲم کرٕنۍ، اگر تۄہہِ ووٚناو یِمن، تۄہہِ حظ چھُو کھۄفتن پتہٕ نیرُن مثال۔ حالات چھِ تِم، دِگرٕ پتہٕ ہیٚکہِ طواف انسان کٔرِتھ، تَپہِ ہیٚکہِ۔ نتہٕ اگر سکت کٲنٛسہِ چھےٚ نا، تٔمِس چھُ پَے آسان، یا بہٕ حظ کرٕ شام پتہٕ، بہٕ کرٕ شام پتہٕ، مےٚ لگہِ 1 گٲنٛٹہٕ، سُہ گٲنٛٹہٕ چھُ مےٚ۔ مگر واریاہن چھُنہٕ تیٖژ سکت آسان کینٛہہ۔ مُمکِن تِتھ پٲٹھۍ کرِ شام برونٛٹھٕے ژھٕنہِ کٔرِتھ، مگر دۄہ برونٛٹھ نہٕ۔ نہ۔ گوٚو طوافِ زیارت گژھِ کوٗشِش کرٕنۍ، یہِ گژھِ ٲخری۔ الا عذر گژھِ تیُتُے، عذرُک فٲیدٕ تُلُن، یوٗتاہ مُشکلات آسن۔ یعنی بہٕ ہٮ۪کہٕ دِگرٕ پتہٕ تہِ شام برونٛٹھ کٔرِتھ، بہٕ ژھٕنہٕ کالے کٔرِتھ یا صُبحٲے کٔرِتھ، سُہ گوٚو نہٕ طوافِ وداع کرُن کینٛہہ۔ اگر کٲنٛسہِ یہِ کوٚرمُت آسہِ، أمِس میلیو موقعہٕ، اَمہِ پتہٕ ٲسٕس مسلہٕ خبر، أمِس طواف کرُن نوٚو۔ بِلکُل۔ یہِ گوا کلیئر؟ وۄنۍ چھِ تَتہِ بیٛاکھ چیٖز وۄتھان، دَپان چھِ ہَتھ حظ مولوی صٲب، اَسہِ حظ کوٚر ٲدۍ طواف، مگر وۄنۍ چھِ شام نٮ۪ماز، یِم نہٕ پَران وۄنۍ شام نٮ۪ماز حرمَس منٛز کِہیٖنۍ۔ کَمہِ موٗجوٗب؟ ہے، أسۍ یی نا اورٕ رۄخصت کٔرِتھ۔ سمجھ آیا کَتھ؟ یعنی مسلہٕ چھُ، أمِس کر چھُ نیرُن کھۄفتن پتہٕ؟ وۄنۍ کوٚر أمۍ شامہٕ برونٛٹھٕے پہم۔ یہِ چھُنہٕ وۄنۍ شام اَتہِ پَران۔ بسا اوقات شام پتہٕ کران، کھۄفتن نہٕ پَرٲنی۔ کَمہِ موٗجوٗب؟ ہے، بہٕ آسَے نا رۄخصت کٔرِتھ اورٕ۔ وۄنۍ چھےٚ نہٕ مےٚ اَمیُک معنی گوٚو، مےٚ چھےٚ وۄنۍ نٮ۪ماز جٲیِز پَرٕنۍ، یہِ تہِ چھُ غلط۔ یعنی اگر ژٕ وۄنۍ شامہٕ برونٛٹھٕے کوٚرُتھ، مۄکلو ژےٚ طواف وداع، اَتھ چھِ حالات، چھِنہ؟ یہِ چھِ مےٚ پَے، شام پَتہٕ یہِ چھُنہٕ مےٚ ٹایمٕے، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے، کھۄفتن پَتہٕ چھُم نہٕ بِلکُلٕے، مےٚ تھوٚو وۄنۍ گٲنٛٹہٕ 2 گٲنٛٹہٕ برونٛٹھ کٔرِتھ۔ اگر شام نٮ۪ماز پَرِ، پَرواے چھُنہٕ کینٛہہ۔ اگر کھۄفتن نٮ۪ماز تہِ آیہِ، پَرواے چھُنہٕ کینٛہہ۔ اگر کھٮ۪ن چٮ۪ن آسہِ بازرَس منٛز کھیوٚن تہٕ پَرواے تہِ چھُنہٕ کینٛہہ۔ کانٛہہ معموٗلی چیٖز یا پھلٲنۍ چیٖز گوٚو مٔشِتھ اَنُن، یا یہِ اوس مےٚ سُہ، یہِ اَنہٕ بہٕ مارکیٹَس اَندَر، ہیٚیہِ تہِ کینٛہہ تہٕ پَرواے تہِ چھُنہٕ کینٛہہ۔ تیوٗت نوزُک مسلہٕ چھُنہٕ، یوٗت لُکھ وَنان چھِ۔ مگر اَڑیو چھِ بِلکُل آسٲنی تھٲومٕژ، یِم تھاوان کالٕے کٔرِتھ۔ یہِ آیا کَتھ سَمٕجھ؟ اسلیے کوٗشِش کَرٕنۍ ٲخری وقتَس یہِ طوافِ وداع کَرُن۔ بسا اوقات تَتہِ چھُ وٕنکیٚن سعودی حکوٗمتَن اَکھ نظام اَکھ بَنومُت کہِ طواف ہسا کَرِ کُس؟ ییٚمِس احرام لٲگِتھ آسہِ۔ تَمیُک معنی گوٚو، یہِ چھُ عمرہ وول۔ تۄہہِ آیا سَمٕجھ؟ تہٕ مگر طوافِ زیارتَس تھاوَن نہٕ سۄ پابندی یِم کینٛہہ۔ تِکیٛازِ طوافِ زیارہ چھُ بُنیٲدی طور یِوان کیٛاہ کرنہٕ؟ سِوَل پَلوَن منٛز۔ تَمہِ دۄہ کرن نہٕ کینٛہہ، مگر تَمہِ برونٛٹھ چھُنہ حٲج مکس منٛز آسان، تَمہِ ساتہٕ چھُ مُمکِن پابندی۔ پتہٕ چھِ لُکھ دَپان، ہتا لاگو ٲکھتھٕے مٲکھتھٕے احرام۔ تہِ ٲس وۄنۍ فی الحال اَژَے بہٕ ہُمن سۭتۍ۔ اَتھ منٛز چھُ کم سے کم اَپُز۔ چھُنہ؟ ضروٗرت چھَنہٕ۔ تِمو تہِ چھُ یہِ مسلہٕ کَمہِ خٲطرٕ کوٚرمُت؟ لوٗکن گوٚژھ آرام۔ ژٕ ییٚمہِ ساتہٕ عمرہ اوسُکھ کران، ژٕ اوسُکھ نا دَپان، مےٚ گوٚژھ آرام آسُن۔ تِتھَے پٲٹھۍ واتناو۔ انشاء اللہ فرمان، یۄس ژےٚ نیت ٲسی، تَتھ دی پانہٕ خالقِ کائنات۔ ابن تیمیہ اوس وَنان، رحمت اللہ علیہ، فرماوان اوس، "النیت ابلغ من العمل۔" تۄہہِ چھا سمجھ یِوان؟ یہِ زبردست کلام۔ کہِ نیت ہسا چھِ عملہِ کھۄتہٕ زیادٕ ویلِڈ۔ حالانکہ عموماً چھنہٕ فرق کِہیٖنۍ۔ عمل اگر آسہِ، نیت آسہِ نہٕ، عمل لگیا کُنہِ؟ اگر کٲنٛسہِ نیت آسہِ، عمل کری نہٕ، لگیا کُنہِ؟ مگر یہِ نۄقطہٕ چھُ ابن تیمیہ ووٚنمُت کہِ النیت ابلغ من العمل۔ تِکیٛازِ تَتھ منٛز چھِ وَنان کہِ نیت ہسا چھِ بعض معاملاتن اندر زیادٕ ویلیو تھاوان۔ مثال، کانٛہہ شخص چھُ وَنان، "بہٕ ہسا وۄتھٕ صُبحس تہجدس"، پوٗرٕ پختہٕ ارادٕ، یِہوٚے پیوٚو بٮ۪مار۔ أمِس پیٚیہِ نِندٕر، أمِس دی تہجدُک اجر اللہ تعالیٰ۔ کیٛازِ دِیَس؟ نیت۔ مگر اگر عمل خبر کیٛاہ تہِ آسہِ، نیت ورٲے چلہِ نہٕ۔ اسلیے بعض تِم معاملات چھِ، نیت چھِ بنان زیادٕ۔ اسلیے اگر ژےٚ نیت ٲسی واقعاً بہٕ کرٕ ہا پرٛٮ۪تھ کُنہِ نٮ۪مازِ طواف، مگر حکوٗمت چھَنہٕ دِوان کرنہٕ، انشاءاللہ چھُکھ یہِ اجرس منٛز برابر اُمیدوار انشاءاللہ۔ کوٗشِش کٔرِو باقین تہِ آسٲنی۔ وۄنۍ چھُ مسلہٕ۔ کانٛہہ خاتوٗن چھےٚ، اَسہِ چھُ نیرُن سفرس، أمِس چھِ رٮ۪تٕکۍ معاملات، طواف وداع چھُ کرُن۔ چھُنہ؟ ہیٚکہِ نا معاملہٕ گٔژھِتھ؟ أمِس خاتوٗنہِ چھُنہٕ طواف وداع کینٛہہ، أمِس چھُ معاف اسلامس منٛز۔ سمجھ آو؟ وۄنۍ چھِ أمِس نتہٕ کٲم کرٕنۍ، أمِس چھِ ٹکٹ کینسل کرٕنۍ، سُہ کُس کرِ؟ یہِ کُس کرِ؟ اوکے۔ تۄہہِ آو سمجھ؟ یہِ چھُ نظام، پرٛون نظام کیٛاہ اوس؟ ہے، ؤتھِو تہٕ نیٖرِو۔ تِمن اوس دٔچھُن کھووُر آسان گژھُن اوٗنٹن پٮ۪ٹھ، گاڑِ منٛز یا پننٮ۪ن گاڑٮ۪ن منٛز۔ مگر اَسہِ چھُ اکھ أکِس نظامس تحت، چھِنہ؟ یہِ چھُ واریاہ مسلہٕ۔ اس لیے شریعتن چھُ أمِس یہِ طوافِ وداع تھوٚومُت معاف۔ کٔمِس خاتوٗنہِ؟ ییٚمِس عذر آسہِ، پیٖریڈٕس آسن۔ یہِ آوا سمجھ؟ لیکن اگر کٲنٛسہِ شخص، أکِس خاتوٗن بالخصوص ونہٕ بہٕ، أمِس چھُ طوافِ زیارت تہِ کرنَے، یہِ ہیٚکہِ بعضے مٔنِتھ، أمِس ٲسۍ پیٖریڈٕس، یہِ آے مکہ مکرمہ، مگر أمۍ ہیوٚک نہٕ وُنہِ طواف کٔرِتھ، یا مِناہس منٛز ٲسۍ أمِس پیٖریڈٕس چلان۔ یہِ ہیٚکیٛاہ بعضے مسلہٕ گٔژھِتھ؟ اور یہِ ہیٚکہِ گٔژھِتھ۔ مگر أمِس چھُ وۄنۍ طوافِ زیارت تہِ کرنَے۔ اگر طوافِ وداع اوس، تٔمِس ما ٲس پرابلم، یہِ نیرِ ہے یِتھَے پٲٹھۍ۔ طوافِ زیارت چھُ کرنَے۔ یہِ چھُ مُشکِل علماہن درمیان یہِ مسلہٕ روٗدمُت، لیکن ابن تیمیہ رحمۃ اللہ علیہ چھُ یِمن حالاتن، اتھ ونہٕ بہٕ جدید اکھ شکل اکھ گۄڈٕ۔ اکھ شکل چھےٚ کہِ یہِ کرناوِ انجیکشن، تاکہِ 4-5 گھنٹن رُکہِ أمِس یہِ مسلہٕ، یِمنٕے 5 گھنٹن کرِ یہِ طواف۔ یا کھیٚیہِ یہِ ٹیبلٹ، أمِس رُکہِ یہِ عذر کینٛہن گٲنٛٹن ہٕنٛدِ خٲطرٕ، أمِس مۄکلہِ معاملہٕ۔ بسا اوقات چھُ، أمِس چھُ ڈاکٹر ونان، یہِ کٔرۍزٮ۪ن استعمال، بٮ۪مار گژھِ۔ اَڑٮ۪ن چھےٚ پرابلم اَمہِ سۭتۍ گژھان، سۄ مہ کٔرِن، ہلاکتس منٛز مہ ترٛٲیِن پان۔ بیٚیہِ ووٚن مےٚ کہِ بسا اوقات موسمی تبدیلی، یہِ پکُن، یہِ سفر، أمِس چھُ فیل گژھان یہِ دَوہٕے عام حالاتن منٛز۔ اس لیے یہِ معاملہٕ کٔمِس چھُ کرُن حوالہٕ؟ اللہ۔ ابن تیمیہ رحمۃ اللہ علیہ چھُ لیکھان کہِ دپان، یہِ خاتوٗن ہسا گنٛڈِ پیڈ پانس، تۄہہِ سمجھان؟ پلو اتٮ۪ن، تاکہِ باقٕے نٮ۪بر کُن گژھِ نہٕ یہِ خوٗنُک اجرا کینٛہہ، پکان پکان گژھِ نہٕ مُلوث جاے کینٛہہ۔ یہِ ہسا کرِ یِمنٕے حالاتن منٛز طواف۔ کانٛہہ مسلہٕ چھُنہٕ انشاءاللہ۔ یعنی یہِ چھِ اضطرٲری اکھ حالت۔ یعنی اگر مُمکِن آسہِ ہا، یہِ آسہِ ہا مدیٖنٕچ باقٕے، دَپان آسہِ ہا، وَلہٕ حظ پگاہ نیرو۔ مگر أمِس چھُ قٲفلس سۭتۍ نیرُن۔ ٹکٹ ہیٚکہِ نہٕ یہِ ہسا یہِ چینج گٔژھِتھٕے۔ جہازس منٛز چھےٚ رٮ۪تھ برونٛٹھ أمِس جاے، بلکہِ 6 رٮ۪تھ برونٛٹھ۔ تۄہہِ حظ سمجھان؟ یِمن معاملاتن اندر اگر پیڈ وغٲرٕ گنٛڈِ اصل پٲٹھۍ مضبوٗطی سان، یہِ ہیٚکہِ یِمنٕے حالاتن اندر کیٛاہ؟ طوافِ زیارہ کٔرِتھ، انشاءاللہ أمِس چھُنہٕ کٕہٕنۍ حرج۔ مگر یِمن حالاتن اندر گژھِ یِہوٚے یاد تھاوُن، أمِس چھِ اضطرٲری اَکٕے صوٗرت۔ اکھ اضطرٲری کیٛاہ؟ طوافِ، باقین طوافن چھنہٕ۔ مسجد حرامس منٛز دٲخلہٕ خٲطرٕ چھنہٕ یہِ کینٛہہ، یہِ چھِ خٲلی اَمی طواف خٲطرٕ۔ وۄنۍ چھُ بسا اوقات أکِس خاتوٗنہِ، تٔمۍ کوٚر طواف، تٔمۍ کوٚر طواف، تٔمِس اوس وُنہِ صفا مروہ کرنے، پیٖریڈٕس گٔے جٲری، یہِ تہِ ہیٚکہِ نا بعضے گٔژھِتھ؟ اگر أمِس طواف ہُتھ اصل حالتس منٛز آو، وۄنۍ کیٛاہ چھُ کرنے؟ صفا مروہ۔ صفا مروہ ہیٚکہِ یِتھے پٲٹھۍ تہِ کٔرِتھ، کیٛازِ تَتھ چھُنہٕ طہارت شرط کینٛہہ، تَتھ چھُنہٕ وضوٗ شرط، غسل شرط کینٛہہ، سُہ ہیٚکہِ توتہِ کٔرِتھ۔ یہِ آیا کتھ سمجھ؟ تہٕ یہِ گژھِ ٲخری کٲم آسٕنۍ۔ تہٕ بیٚیہِ آو بیٛاکھ سوال اَسہِ، أڑۍ چھِ سۄ یہِ جبل عرفاتس پٮ۪ٹھ کھسان، پتہٕ آسان تٔتی دُعا منٛگان۔ بعضے چھِ آسان أڑۍ بُتھ کٔرِتھ کتھ پہاڑسٕے کُن۔ رسول اللہ صٲب تتھ بۄنہٕ کنہِ اوٗنٹنہِ پٮ۪ٹھ کھٔتمٕتۍ خۄطبہٕ دیُتمُت۔ لیکن اگر توٚتن تہِ انسان بۄنہٕ کنہِ آسہِ، دُعا کرِ، توتہِ چھُس قبلہٕ رو کھڑا گژھُن۔ تۄہہِ سمجھان؟ اتھ سۄ یہِ پہاڑس کُن نہٕ۔ اتھ دوران تو مےٚ باسان یہِ سوال آو، یہِ سوال آو۔ نہ، یِمو ہوو نا کھوہ حظ۔ ہاں؟ یِمو ہوو 8مہِ ذی الحج پٮ۪ٹھَے، اگر أسۍ کیٛاہ کَرو تیٚلہِ؟ برابر سۄے چھِ کَتھ۔ اَسہِ ووٚن اوترَے تہِ یہِ ہسا، ہُتھ معاملَس، اوترٕ کِس معاملَس، ییٚمہِ ساتہٕ یہِ 8مہِ یوم الترویہ چھُ گژھان، أمِس زَن آسان اَمی ساتہٕ معاملات۔ ییٚلہِ یہِ مدیٖنہ درٛایہِ عمرہ کرنہٕ خٲطرٕ، أمِس ٲسۍ تَمہِ ساتہٕ تہِ معاملات۔ اَسہِ کیٛاہ ووٚن؟ اَسہِ ووٚن برابر یہِ کَرِ نیت تہِ، احرام وغٲرٕ گنٛڈِ، یِمنٕے حالاتن منٛز گٔے نیت تہِ۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ حجُک موقعہٕ واتہِ 8مہِ، بلکہِ کانٛدے ما پیٚیہِ گنٛڈُن، تۄہہِ کَتھ سمجھ؟ یہِ کَرِ برابر نیت، برابر تمام مِناہَس اندر تہِ بیٚہہِ، عرفاتس اندر تہِ بیٚہہِ، ذِکر و اذکار تہِ کَرِ، نٮ۪ماز پَرِ نہٕ کِہیٖنۍ، بس۔ باقٕے چھُنہٕ اَسہِ کٕہٕنۍ معاملہٕ انشاءاللہ۔ یہِ حظ یہِ 8مہِ ذی الحج پٮ۪ٹھ 10مِس ذی الحجس تامَتھ چھِ أسۍ آسان حظ یَتھ حظ احرامَس اَندَر۔ بِلکُل۔ تہٕ أسۍ ہٮ۪کوا چینج کٔرِتھ حظ احرام؟ سُہ ووٚن مےٚ گۄڈٕ، یہِ مسلہٕ تہِ مۄکلو مےٚ، ہاں؟ یہِ ووٚن مےٚ کہِ اگر کانٛہہ مکہ واتہِ، زٕ احرام چھِ، ترٛےٚ احرام چھِ، ہے، یَتھ ووت مُشُک، یہِ بدلاوٕ، سرٛان کَرٕ، نوٚو لاگہٕ، کِہیٖنۍ پَرواے چھُنہٕ، کٕہٕنۍ مسلہٕ۔ یہِ وَنیٛاو نا طوافَس مُتعلِق وَنیٛاو نا، ننہٕ وولُے ہٮ۪کو کٔرِتھ، یہِ چھا مطلب چَپُن؟ آ، یِم چھِ وَنان کہِ طواف، یُس وٕنکٮ۪ن نظامِ طواف چھُنہ عموٗماً، رسول اللہ صلی اللہ علیہ وسلم چھِ ثٲبت کہِ یِم ٲسۍ نالین مبارک تہِ بسا اوقات تِمن اندر نماز پران، بلکہِ اکہِ دۄہ اوس أکِس نالینس سۄ ناپٲکی لٲرِتھ جبریل امیٖن علیہ الصلوۃ والسلام دوران نماز۔ گوٚو یہِ حدیث چھُ ثٲبت دِوان کٔرِتھ کہِ أسۍ ہٮ۪کو نماز بوٗٹس تہٕ چپنہِ منٛز پٔرِتھ، مگر یِمن قٲلیٖنن پٮ۪ٹھ نہٕ کینٛہہ۔ یہِ گژھِ پرٛٮ۪تھ کُنہِ چیٖزس چھُ رسول اللہ سٕنٛز کیفیت، ییٚمہِ ساتہٕ تِمو احادیث بیان کٔرمٕتۍ چھِ۔ وٕنکٮ۪ن چھُ رۄپیَس 2 لَچھَن، 5 لَچھَن قٲلیٖن۔ أسۍ یِمو سٲری اَتھ سۄنہٕ پٮ۪ٹھ بیٚہمو کرنہِ عمل اور اَمہِ پَتہٕ بیٚہمو بوٗٹھ ہٮ۪تھ پَرِ، یہِ چھُ صحیح کینٛہہ۔ یِتھَے پٲٹھۍ یُس تِہُنٛد نظام چھُ وٕنکٮ۪ن، سُہ چھُ تیوٗت صاف شفاف۔ تہٕ یۄس تِمو سُہ ماربل کٔنۍ چھےٚ نا بۄنہٕ کَنہِ لٲگمٕژ، تَتھ چھےٚ سُہ اللہ تعالیٰ خٲصیت بخشیمٕژ، تَتھ چھُنہٕ آفتاب تہِ اثر کران، سُہ چھُ ٹھنڈٕ آسان گرمی منٛز۔ وۄنۍ اگر کٲنٛسہِ آسن معاملات، اَمہِ پَتہٕ چھُ یہِ چَپٕنۍ لاگان، یہِ بوٗٹھ لاگہِ نہٕ کینٛہہ، یعنی پرٛٮ۪تھ کَرِ کَوَر۔ تۄہہِ سَمجھان؟ یِتھَے پٲٹھۍ خاتوٗن، تِم تہِ ہٮ۪کَن نہٕ موزٕ لٲگِتھ، تِم ہٮ۪کَن نہٕ یہِ دستان لٲگِتھ، نہ۔ اسلیے اگر چَپٕنۍ آسہِ دورانہِ چَپٕنۍ یا چَپٕنۍ ہٮ۪تھ عمرہ کَرُن، طواف کَرُن، تۄہہِ سَمجھان، اَتھ منٛز چھُ کانٛہہ حرج انشاءاللہ۔ مگر موزٕ چھُنہٕ اجازت کینٛہہ۔ نہ، نہ، موزٕ چھُنہٕ اجازت۔ موزٕ اگر گۄڈٕ، اگر تَتھ منٛز یَلہٕ آسہِ موزٕ، سُہ چھُنا مٔسۍ آسان لٲگِتھ۔ اگر یِہوٚے چھِ کَتھ، یعنی اَکھ شخص چھُ یا چھَنہٕ أمِس چَپٕنۍ، نَتہٕ چھِ أمِس چَپنہِ سۭتۍ ایلرجی، مثال، أمِس چھےٚ کانٛہہ پرابلم، أمِس چھُ خاص قٕسمُک موزٕ اور سُہ چھُ یُتُے آسان، تۄہہِ سَمجھان، تَتھ چھَنہٕ پرابلم انشاءاللہ کینٛہہ۔ مطلب، تِکیٛازِ سُہ چھُ چَپنہِ ہِنٛدِس حُکمَس منٛز۔ چَپٕنۍ لٲگِتھ ہٮ۪کو أسۍ طواف؟ نہ، ہٮ۪کو کٔرِتھ، عملاً ہٮ۪کو أسۍ کٔرِتھ۔ مےٚ ووٚن نا، ییٚتٮ۪ن تہِ ہٮ۪کو، ییٚلہِ عُذر آسہِ۔ اچھا، یہِ نَتہٕ چھُ ننہٕ وورُے کَرُن۔ اہن، نتہٕ پَزِ نا ننہٕ وورُے، مطلب بِلا وجہ۔ وٕچھ حظ، ییٚتٮ۪ن چھا بوٗٹس منٛز نٮ۪ماز پَرٕنۍ جٲیز کِنہٕ نہ؟ جٲیز چھےٚ، مگر اَژٕ بہٕ قٲلیٖنَن منٛز؟ نامُمکِن چھُ۔ چلو ٹھیٖک چھُ۔ وۄنۍ انشاء اللہ الرحمن، چاہے تُہۍ مدیٖنہ پٮ۪ٹھ گٔژھِو یا ڈایریکٹ گٔژھِو مدیٖنہ طیبہ، انشاء اللہ، اللہ تعالیٰ واتنٲونو صحیح سلامت۔ تۄہہِ سَمجھان، گۄڈٕنیُکُے نۄقطہٕ گژھِ یاد تھاوُن، مدیٖنہ گژھُن، یہِ چھُنہٕ حج کیو ارکانو یا وٲجباتو منٛز کینٛہہ۔ نہ، اتھ چھُنہٕ حجس سۭتۍ کٕہٕنۍ تعلق۔ بسا اوقات ہیٚکہِ انسان غٲر مُلکہٕ پٮ۪ٹھ سفر کٔرِتھ، بہٕ حظ گژھٕ مدیٖنہ مسجد نبی نماز پرنہٕ خٲطرٕ، عمرہ کرِ نہٕ، یہِ چھُ جٲیز۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرمومُت کہِ انسان ہیٚکہِ کمر بستہٕ گٔژھِتھ، سفر کٔرِتھ، انتظام اہتمام سان دُنیاہس اندر ترٛٮ۪ن مسجدن کُن۔ کٔژن؟ مگر بحیثیت عبادت۔ کانٛہہ چھُ گژھان پرنہِ، اَسہِ چھُنہ گژھان سفر کران کمہِ خٲطرٕ؟ پرنہٕ خٲطرٕ، أڑۍ چھِ علاج خٲطرٕ، سُہ چھُ بدل چیٖز۔ بیٛاکھ گوٚو محض عبادتٕچ نیت۔ سۄ چھےٚ خٲلی ترٛٮ۪ن مسجدن، مسجد حرام، مسجد نبوی اور گوٚو اَمیُک معنی گوٚو کہِ أسۍ ییٚمہِ ساتہٕ ییٚتہِ پٮ۪ٹھ نیرو مدیٖنہ یا مکہ پٮ۪ٹھ یِمو مدیٖنہ، ییٚمِس یُس یہِ ہسا یہِ سفر آسہِ، أمِس چھِ نیت کرٕنۍ، مےٚ چھُ مسجد نبوی زیارت کرٕنۍ۔ اصل چیٖز، تۄہہِ آو سمجھان؟ یعنی کانٛہہ شخص کرِ، مےٚ ہسا چھِ روضہ پاکٕچ یتھ ونان چھِ، تۄہہِ آو سمجھان؟ نہ، یہِ چھُنہٕ صحیح۔ روضہ پاکٕچ زیارت کرِ مدیٖنہ وٲتِتھ، سُہ چھُ ٹھیٖک، مگر اصل یُس مکہ پٮ۪ٹھ، گرِ پٮ۪ٹھ سفر مدیٖنہ آسہِ، سُہ کیٛاہ گژھِ آسُن؟ سُہ گژھِ مسجد نبوی کہِ زیارتٕچ نیت آسٕنۍ، اصل چیٖز چھُ یِہوٚے۔ گوٚو ییٚمہِ ساتہٕ تُہۍ انشاء اللہ الرحمن مسجد نبوی وٲتِو، مدیٖنہ وٲتِو، تَتہِ تہِ گژھن یِم حالات، ہوٹل چھُ رَٹُن، کمرٕ چھُ رَٹُن، آرام سان، تۄہہِ آو سمجھان؟ مسجد نبوی وٲتۍ اور ییٚمہِ ساتہٕ واتہِ، اگر نٮ۪مازِ ہُنٛد ٹایم آسہِ، نٮ۪ماز پٔر، یا تۄہہِ چھو کانٛہہ نٮ۪ماز روٗزمٕژ بقایات، سۄ پٔر گۄڈٕ۔ اگر نہٕ نٮ۪مازِ ہُنٛد ٹایم آسہِ یا تۄہہِ چھَنہٕ نٮ۪ماز پَرٕنۍ کینٛہہ، تیٚلہِ گٔے کم سے کم تحیت المسجد زٕ رکعت ضروٗری پَرٕنۍ۔ توٚتام بِہُن نہٕ کینٛہہ۔ اَمہِ پَتہٕ گژھِ یَتھ رسول اللہ صلی اللہ علیہ وسلم قبرِ مبارکس نِش، تَتہِ پَرِ دروٗد۔ اور ساروی کھۄتہٕ بہتر چیٖز چھُ، بہتر دروٗد چھُ تَتٮ۪ن یُس رسول اللہ صلی اللہ علیہ وسلم پانہٕ ہیٚچھنٲے۔ تی چھا صحیح؟ ساروی کھۄتہٕ بہتر۔ تِکیٛازِ ییٚمہِ، دروٗد کیٛاہ چھُ؟ بہٕ وَنہٕ تفصیٖلن۔ یا تہٕ اصل چیٖز کیٛاہ چھُ؟ بہتر چھُ دروٗدِ ابراہیم کثرت سان تتٮ۪ن پرُن، کھڑا ہیٚکہِ گٔژھِتھ تتٮ۪ن، اتھٕ بۄن ترٲیِتھ۔ یا اگر التحیات للہ پرِ، یا الصلاۃ والسلام علی رسول اللہ پرِ، کینٛہہ پرواے چھُنہٕ۔ امہِ پتہٕ پکہِ اُکنُے الصلاۃ والسلام علی ابی بکر رضی اللہ تعالیٰ، یا کٲشِر پٲٹھۍ منٛگہِ پروردگار درود سلام تھاو ابو بکر صدیقس، عمر ابن الخطابس، کینٛہہ پرواے چھُنہٕ۔ لیکن ساروی کھۄتہٕ بہتر چھُ کیٛاہ؟ درود ابراہیم، ساروی کھۄتہٕ بہتر، تِکیٛازِ امِچ تعلیٖم چھےٚ پننٮ۪ن صحابن پننِس دورس اندر دِژمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آیہِ کتھ سمجھ؟ تہٕ یِم 7 دۄہ آسن، 8 دۄہ آسن اتٮ۪ن تہٕ سمجھن مسجد نبویس اندر۔ لیکن اگر امہِ پتہٕ دعا چھُ یژھان مسجد نبویس اندر کرُن، تۄہہِ آو سمجھن؟ قبرِ ہٕنٛز زیارت کرنہٕ، کٔرٕن دعا، درود پوٚرنہٕ، امہِ پتہٕ چھُ سلام، تیٚلہِ گوٚو قبلس کُن پھیرُن۔ اس لیے اتٮ۪ن اگر کھڑا گژھِ، ادبہٕ سان گژھِ، اتھٕ ترٛایہِ بۄن، درود پرِ، سلام پرِ، لیکن اگر دعا کرُن شروع یوکُن کُن پھیرِ، تیٚلہِ پھیرِ قبلس کُن۔ تِکیٛازِ دعا، درود کٕہٕنٛدِ روٚس؟ رسول اللہ۔ دعا کٔمِس چھُ منٛگُن؟ برابر قبلہٕ رُخ گژھِ۔ پتھر بِہِتھ تہِ مٔنٛگِن دعا، پرواے چھُنہٕ کینٛہہ۔ کھڑا روزِ، اتھٕ دٔرِتھ کرِ دعا، مگر کوکُن؟ قبلہٕ رُخ، قبرِ کُن نہٕ کینٛہہ۔ یِتھے پٲٹھۍ وۄنۍ ییٚمہِ ساتہٕ انسان گوٚو، اسہِ کیٛاہ چھِ نیت گۄڈٕ کرٕنۍ؟ اسہِ چھِ مسجد نبوی زیارت۔ کیٛاہ چھُ حدیث ثٲبت؟ نیتس منٛز تھاوو تی، وۄنۍ کرِ اسہِ رسول اللہ صلی اللہ علیہ وسلم قبرِ مبارکٕچ زیارت۔ ابو بکر، عمر سٕنٛز تہِ کٔر زیارت۔ امہِ پتہٕ چھِ کینٛہہ چیٖز، مثال، أسۍ چھِ گژھان، یہِ ہسا یہِ، مزارِ بقیع چھُ، مزارِ بقیع چھُ خاص منٛز، تتھ منٛز چھِ واریاہ صحابہٕ صٲب، خاص کر حضرت عثمان ذی النورین رضی اللہ تعالیٰ عنہ دفن۔ تہٕ اگر توٚتن تہِ گژھِ، مگر مستورات نہٕ کینٛہہ۔ خواتیٖنن ہُنٛد قبرستان زیارت چھےٚ منع کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ مرد گژھن اور تتٮ۪ن پرن عموماً یُس قبرستانس پٮ۪ٹھ دعا کران چھِ، تِتھے پٲٹھۍ کرن دعا اور ہٮ۪کن کٔرِتھ۔ یِتھے پٲٹھۍ چھُ شہدائے احد چھِ۔ یہِ چھُ مدینہ پٮ۪ٹھٕ 2-3 کلومیٹر نٮ۪بر۔ امہِ پتہٕ چھِ حجاج کرام گژھان احدٕکۍ، ییٚتٮ۪ن جنگِ احد گوٚمُت چھُ، تتٮ۪ن چھِ 70 صحابہٕ صٲب شہیٖد رضی اللہ تعالیٰ عنہم اجمعین۔ اگر توٚتن تہِ گژھِ مرد، خاتوٗن روزن دوٗر اور درود، یہِ ہسا یہِ دعا کرن تِہنٛدِ خٲطرٕ، انشاءاللہ کٕہٕنۍ حرج چھُنہٕ۔ اور عمداً قصداً کیٛاہ گژھِ؟ أسۍ گژھو نہٕ مدینہ احدٕچ زیارت کرنہِ کینٛہہ۔ مدینہ کمہِ خٲطرٕ گژھو؟ لیکن ییٚلہِ مدینس منٛز ژاو، پتہٕ کرِ یہِ زیارت، گۄناہ چھُنہٕ انشاءاللہ۔ یِتھے پٲٹھۍ چھُ مثال کے طور کانٛہہ شخص چھُ یژھان مسجد قباء گژھُن۔ مسجد قباء چھےٚ سۄ مسجد ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مکہ مکرمہ پٮ۪ٹھ مدینہ طیبہ چھِ، اتٮ۪ن چھِ بعض رِوایت چھِ لیکھان 14 دۄہ، عموماً چھِ 4 دۄہن رُکٲومٕتۍ رسول اللہ صلی اللہ علیہ وسلم، اور امہِ پتہٕ چھِ مسجد ہٕنٛز بُنیاد تِمو ترٲومٕژ اتٮ۪ن۔ سۄ مسجد تہِ چھِ وٕنکیٚن عٲلی شان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرمومُت کہِ یُس شخص گرِ وضوٗ کرِ، گرِ، امہِ پتہٕ گژھِ پیدل اور امہِ پتہٕ پرِ نماز تتہِ، یۄس نماز پرِ، نفل تہِ پرِ، أمِس چھُ اکہِ عمرُک درج۔ مسجد قباہس اندر ساروی کھۄتہٕ بہتر، ساروی کھۄتہٕ بہتر چیٖز چھُ فرٲیض کٔرۍزیو ادا کتہِ؟ مسجد نبویس منٛز، چھُنہ؟ تِکیٛازِ تتھ چھُ خاص اجر 1000 نمازُک۔ وۄنۍ چھِ دپان، نسا أسۍ کرو ہُہ اجر تہِ حٲصِل، یہِ اجر تہِ۔ اتھ چھُ بہتر طریٖقہٕ، صُبحس چے چایا وایا اصل پٲٹھۍ، کھٮ۪نا چٮ۪نا کھیوٚو، امہِ پتہٕ درٛاو وضوٗ کٔرِتھ کوٚت؟ دُپہرس یی واپس، بیٚیہِ پتہٕ نٮ۪ماز ییٚتہِ، چھُنہ؟ یا دِگرٕ پتہٕ نیرِ، وۄنۍ گوٚو صُبحس چھُ آسان موسم ذرا ٹھیٖک ٹھاک، اس لیے اگر پیدل گژھِ زیادٕ چھُ بہتر پیدل۔ یہِ آیا کتھ سمجھن؟ تہٕ اگر وۄنۍ امہِ اپور کانٛہہ سوال چھُ تہٕ پیدل اگر گژھِ، پیدل لگن 20 منٹ اگر جوان آسہِ، تۄہہِ بُزرگس لگہِ اوٚڑ گٲنٛٹہٕ۔ نہ، تۄہہِ چھُو زمیٖندار علاقہٕ، تۄہہِ چھُنہٕ پرواے، تُہۍ پٔکِو ٹھیٖک۔ مسجد حرامس نِش یِم باقٕے مسجد چھِ، مثال، تِمن منٛز چھُنہٕ سُہ ثواب کینٛہہ، یُس ثواب اَسہِ۔ ثواب نہٕ، بیٚیہِ زٲنِتھ مٲنِتھ کانٛہہ تقدس کہِ لحاظ تور گژھُن، یہِ چھُ غلط۔ لیکن پکان پکان آیہِ نٮ۪ماز تہِ تہٕ ژاو تہٕ پرِ نٮ۪ماز۔ حرامس منٛز ووٚن مےٚ، یِم اَسہِ باقٕے نٮ۪ماز چھِ، مثال، مطلب، عام حالتن منٛز چھِ أسۍ فرض نٮ۪ماز پران۔ کینٛہہ چھِ یِتھ کٔنۍ تہِ وَنان، تِم دَپان، ہے، اگر ہسا محلہٕ مسجد منٛز تہِ کُنہِ جایہِ نٮ۪ماز۔ صحیح کتھ، یہِ چھُ اصل سوال، یہِ بہت اچھا سوال۔ بسا اوقات چھُ انسانس آسان، یُس ہوٹل چھُنہ آسان، یہِ چھُ بعضے اتہِ مسجد حرام واریاہ دوٗر آسان، سُہ عزیزیس منٛز چھُ آسان۔ اَوَے چھِ بعض علماء لیکھان، کیٛاہ یُس یہِ أمِس 1 لچھُک اجر چھُ، یہِ میلیا أمِس اتھ مسجد منٛز تہِ؟ یِم چھِ زٕ مسلہٕ۔ اکھ گوٚو، یُس یہِ بٔڑ جماعت چھِ مسجد حرامس منٛز گژھان، جماعت سُنٛد اجر میلہِ تیوٗت بوٚڑ، یہِ چھُ کٔرِتھ۔ لیکن یُس یہِ 1 لچھ چھُ، واریاہ علماء چھِ ونان، یِم حدوٗدِ حرمس منٛز چھِ، عزیزیہ چھُ تٔتھۍ منٛز یِوان۔ یِم مسجد حدوٗدِ حرمس اندر چھِ، تِم اگر تِمن جاین تہِ نماز پرن، اجر چھُ برابر انشاءاللہ۔ لیکن کوٗشش گژھِ کہِ یہِ چھُ اختلٲفی مسلہٕ توتہِ۔ کوٗشش گژھِ کرٕنۍ کوٚت؟ مسجد حرامٕے واتنس انشاءاللہ۔ تتھ اندر چھُ واریاہ بہتر طریٖقہٕ، تتھ چھُ گاڑٮ۪ن ہُنٛد انتظام تہِ۔ فجر نماز پٔر، آو واپس، کھٮ۪نا چٮ۪نا کوٚر، امہِ پتہٕ چھِ واریاہ حٲجۍ کیٛاہ کران، دُپہرس یِوان، پتہٕ پران دِگر تہِ أتی۔ پتہٕ یِوان دِگر پٔرِتھ، پتہٕ چھِ چاے کٲشِر چیٚنی، چایا وایا چیٚیہِ، پتہٕ گژھان شامس، پتہٕ یِوان خۄفتن پٔرِتھ۔ تہٕ یہِ طریٖقہٕ چھُ بہتر۔ مسجد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد یہِ قبرِ مبارک، روضہ مبارک چھُ، اور یُس سُہ ممبر مبارک تتھ درمیان، تتھ چھُ قٲلیٖنن ہُنٛد رنٛگ تہِ الگٕے تتٮ۪ن لٔگِتھ۔ تۄہہِ سمجھن، تتٮ۪ن اگر نماز پرِ، افضل چھُ انشاءاللہ۔ مگر تتہِ چھُنہٕ ڈایریکٹ ہٮ۪کان گٔژھِتھ، تتھ پاس پٮ۪وان بناوُن۔ آز ما کیٛازِ تِم حالات۔ آز چھُ پٮ۪وان کَرٕنۍ اپوینٹمنٹ حظ۔ بُک کَرُن نا۔ موبایلَن پٮ۪ٹھ۔ تُہۍ وٕچھِو وۄنۍ حجس منٛز کیٛاہ آسہِ، یہِ چھِ عمرٕچ حالت تہٕ آز کوتاہ پابندی آسہِ۔ کَرٕنۍ حظ وۄنۍ آز اپوینٹمنٹ۔ آن لاین اپوینٹمنٹ۔ بہٕ چھُس تی وَنان کہِ حجس منٛز ما گژھِ مُمکِن یَلہٕ تہِ کینٛژھا، تہٕ سُہ وٕچھِو تُہۍ تٔتی۔ یِم چھِ تِم انتظٲمی معاملات، تۄہہِ سمجھن، یِم کرن حالات تہِ۔ تۄہہِ سمجھن، اگر مُمکِن آز برونٛٹھ اکھ رٮ۪تھ آسہِ نا کانٛہہ گوٚمُت تور، سُہ وَنہِ اکھ کتھ، مُمکِن پگاہ آسہِ پگاہ بیٛاکھ۔ تہٕ سُہ وٕچھزیو تٔتی انشاءاللہ۔ بیٚیہِ چھُ کینٛہہ حٲج صٲب حظ، یُس زَن یہِ عرفاتَس منٛز چھُ، یِم چھِ تَتہِ نہ سُہ ناو حظ لیکھان۔ واریاہ اصل۔ وٕچھِو، کینٛہہ چیٖز گژھن یاد تھاوٕنۍ۔ اَسہِ چھُ کٲشرٮ۪ن منٛز عادتھا ییٚتہِ گوٚمُت، أسۍ ییٚتٮ۪ن وٕچھو جان جاے تہٕ بسم اللہ، چھُنہ پھش وغٲرٕ، یِم چھِ ثٲبِت۔ وٕچھِو وۄنۍ کیٛاہ چھُ۔ حضرت عمر رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ حجرِ اسودس بوس اوس پھِران، اَمہِ پتہٕ اوس پران، "واللہ انی لأعلم انک حجر"۔ مےٚ چھُ رۄب سُنٛد قسم، مےٚ چھُ پوٗرٕ ایٖمان ژٕ چھَکھ کٔنۍ۔ کیٛاہ چھَکھ؟ لا تضر ولا تنفع، نہ ہٮ۪کَکھ کٲنٛسہِ فٲیدٕ واتنٲیِتھ۔ اَکُے چیٖز چھُے، بہٕ چھُسَے بوس کران، تِکیٛازِ مےٚ چھُ وٕچھمُت بوس کران محمد رسول۔ وۄنۍ چھُ مسلہٕ، اگر یہِ بوس وۄنۍ ژےٚ نِش تہِ بیٚہمو تَتہِ کرنہِ، ٹھیٖک چھُنہ؟ پھش کتٮ۪ن چھُ دیُن؟ حجرِ اسودس۔ بوسہٕ کتٮ۪ن چھُ کرُن؟ حجرِ اسودس۔ یُس یہِ رُکنِ یمٲنی، تتھ کیٛاہ چھُ کرُن؟ پھش دیُن اگر ووت۔ میون یہِ چھا ثٲبت؟ استلام چھُ ثٲبت۔ معاویہ بن ابو سفیان رضی اللہ تعالیٰ عنہ، یہِ چھُ اکہِ دۄہ کران طواف۔ یہِ چھُ کران بوسہٕ ژۄنوٕنی کوٗنن۔ تۄہہِ چھا سمجھ یِوان؟ یہِ گوٚو سُہ زمانہٕ۔ کٔژن؟ ژۄنوٕنی کوٗنن۔ اَتہِ پیٚیہِ غٲلباً عبداللہ بن مسعود یا عبداللہ بن عباس، دۄیو منٛز چھُ اکھ صحابی رضی اللہ، مسند احمدُک حدیث۔ عبداللہ بن عباسس پیٚیہِ نظر، دوٚپُس، "ہے، یہِ کیٛاہ ژٕ کران؟" دوٚپُس، "معاویہ۔" دوٚپُس، "ژٕ چھُکھ ژۄنوٕنی کوٗنن کران بوسہٕ؟" دوٚپُس، "مگر ژٕ وَن تہٕ مےٚ، خانہ کعبُک کُس کوٗن چھُ یُس نظر اندازی کران؟" یا کران۔ تِکیٛازِ خانہ کعبٕچ اکھ اکھ کٔنۍ، اکھ اکھ کوٗن چھُ مُقدس۔ توے چھُس کران۔ دوٚپنَس، مگر اکھ کتھ چھےٚ نا، لقد کان لکم فی رسول اللہ۔ اگر یہِ اوس پیغمبرس تہِ ایمان، یہِ اوس صحابن تہِ ایمان، خانہ کعبُک اکھ اکھ کٔنۍ کیٛاہ چھےٚ؟ مُبارک۔ مگر بوسہٕ کتٮ۪ن کوٚرُکھ؟ تیٚلہِ دِہا نا تعلیٖم۔ أتھۍ پٮ۪ٹھ چھُ یہِ ہسا یہِ استغفار کوٚرمُت معاویہ بن ابو سفیان، دوٚپُس کہِ ژٕے چھُکھ صحیح، بہٕ چھُس غلط۔ تہٕ وۄنۍ چھُ مسلہٕ، اگر اَسہِ حجرِ اسودس بوسہٕ کرُن چھُ یا پھش دیُن چھُ، رُکنِ یمٲنیَس کیٛاہ چھُ؟ پھش دیُن۔ وۄنۍ اگر أسۍ پرٛٮ۪تھ کُنہِ جایہِ تَتہِ بوسہٕ کرو تہٕ پھش دِمو، یہِ ؤنۍ تو حجرِ اسودس کیٛاہ خصوٗصیت روٗز؟ نہ، یہِ چھا مُسلمان سوال چھُ نا یہِ؟ یِہوٚے سوال چھُ دُنیہکِس پرٛٮ۪تھ کٲنٛسہِ مُسلمانس۔ ژٕ چھُکھ کُنہِ تہِ قبرِ پٮ۪ٹھ گژھان اور اَمہِ پتہٕ چھُکھ پھش دِوان، رُکنِ یمٲنیَس کیٛاہ خصوٗصیت روٗز؟ سوال چھُ نا؟ ژٕ چھُکھ کُنہِ تہِ جایہِ بوسہٕ دِوان، یہِ وَن تہٕ حجرِ اسودس کۄس خصوٗصیت روٗز؟ یہِ چھُنہٕ اجازت خانہ کعبس اندر کُنہِ ستوٗنس بوسہٕ دیُن۔ کمہِ؟ حجرِ اسود ورٲے۔ تِکیٛازِ تتہِ تہِ مۄکلہِ نا خصوٗصیت، سٲنۍ چھنہٕ وۄنۍ ییٚتہِ کتھ۔ یہِ گوٚوا کلیئر؟ اگر حظ کٲنٛسہِ حٲج صٲبس موقعہٕ میوٗل، نیرِ حدوٗدِ۔ اکھ۔ آ، بسا اوقات اگر یہِ ہسا یہِ تتٮ۪ن روزِ تہِ کُنہِ حدس تامتھ، تۄہہِ سمجھن، کانٛہہ مسلہٕ چھُنہٕ۔ لیکن کانٛہہ چھُ پانے دِوان دٲرِتھ، تۄہہِ سمجھن، لیکن قریب خانہ کعبس روزُن دُعا وِزٮ۪ن، تتھ منٛز چھُ حرج انشاءاللہ کینٛہہ۔ دوٗری ہٮ۪کو نہٕ اَتھ کٔرِتھ کینٛہہ۔ کتھ؟ مطلب، یُس نہٕ یہِ مُلتزم یُس زَن چھُ، تِتھ کٔنۍ تَتھ چِمٹِتھ چھِ روزان، مطلب، دوٗری ہٮ۪کو نہٕ تَمیُک کٕہٕنۍ چیٖز کٔرِتھ۔ کانٛہہ چیٖز نہٕ، کانٛہہ چیٖز نہٕ۔ بلکہِ أنٛدرٕ کَنہِ اگر گژھِ، نفل ہیٚکہِ تَتھ منٛز پٔرِتھ۔ تُہۍ ٲسِو وٕچھان، حطیٖمَس منٛز ہیٚکہِ نفل پٔرِتھ، مگر فرض نٮ۪ماز نہٕ۔ اکھ بیٛاکھ نۄقطہٕ روٗد ویسے، اِنشاءاللہ تَتٮ۪ن گژھِ نہٕ سُہ مسلہٕ۔ ییٚلہِ أسۍ طواف کران چھِ نا، طوافَس اندر یہِ ہاو حظ اَسہِ امانت رَٹٕنۍ، تَتہِ گٔژھِو پریشان۔ تۄہہِ چھا سمجھان؟ الا واریاہ چھِ کران پتہٕ کٲم، تِم چھِ کران کٲم، قرآنِ مجیٖد ہٮ۪وان مٔلۍ، قرآن شریٖف، اور اَمہِ پتہٕ ترٛاوان حرمس منٛز۔ مےٚ چھُ باسان، گۄڈَے نیاز کَمہِ لحاظ چھُ کران، سُہ گژھِ شرعی آسُن۔ تۄہہِ سمجھا؟ اگر رٕژ نیت آسہِ، تیٚلہِ چھَنہٕ پرابلم کِہیٖنۍ۔ تۄہہِ سمجھا؟ اَمہِ پتہٕ چھُ یہِ رِیالس 200 ہٮ۪وان قرآن شریٖف، یہِ کَتٮ۪ن چھُ ترٛاوان؟ حرمہِ شریٖفس منٛز۔ وٕچھِو، تِم چھِ، یُس تَتہِ مُصحف چھُنہ یا ترجم چھُ آسان، تِم چھِ تِمن پنٕنۍ۔ تِم چھِنہٕ دِوان ہُتھ دٲخل گژھنہٕ کینٛہہ۔ مگر تَتہِ چھِ بسا اوقات ساسہٕ بٔدۍ نُسخہٕ آسان، یِم حجہِ پتہٕ تَتہِ لبنہٕ یِوان۔ تَتھ چھِ حکوٗمت کٲم کران، تِم چھِ، یُس اَتہِ جنرل پریزیڈنسی چھِنہ حرمٕچ، تِم چھِ یِمن سارنٕے قرآن شریٖفن جمع کران۔ پتہٕ چھِ یِم کران اعلان، دپان چھِ، اگر کٲنٛسہِ مُلکہٕ نٮ۪بر آسہِ گژھُن یا روزان آسہِ، سُہ یژھِ اَسہِ نِش گفٹ قرآن نِنۍ، تِم چھِ تِمنٕے دِوان۔ اور مےٚ چھُ باسان، یہِ چھُ ٹھیٖک۔ یعنی واریاہ علاقہٕ چھِ، افریقن علاقہٕ، یِم اَکہِ قرآنِ مجیٖد خٲطرٕ تڑپان چھِ بسا اوقات، تِمن چھِ پیٹہِ واد یِم دِوان، تِم چھِ نِوان، یہِ چھِ واریاہ رٕژ کٲم۔ بیٚیہِ چھُ بیٛاکھ حظ یہِ، واریاہ اَصٕل۔ چوٗنٛکہِ ییٚمِس اللہ تعالیٰ ہن بچہِ چھُ آسان دیُتمُت، یِمو منٛز چھُ یہِ اعتقٲدی اکھ یہِ، یِم چھِ کعبس اندر، یعنی صحنس اندر یا نٮ۪بر کَنٮ۪تھ، یہِ ہسا یہِ، اَتھ تِم کٕم کٕم پھٔلۍ تُلان۔ یہِ چھُ اعتقٲدی مسلہٕ گژھان پتہٕ۔ بسا اوقات أڑۍ چھِ، نعوذ باللہ، تُہۍ وٕچھِو خانہ کعبس ییٚمہِ ساتہٕ رش چھُنہ آسان حجس منٛز، پتہٕ چھِ تِم سُہ گِلاس تہِ تٔمِس گٔنٛڈِتھ تھاوان، ہیوٚر کھالان۔ تِکیٛازِ واریاہ حٲج ٲسۍ اَنان، نعوذ باللہ، یہِ ہسا یہِ، گِلافٕے ژٔٹِتھ، پتہٕ بناوان گرِ تٲویٖز تتھ۔ یہِ چھا مُمکِن؟ پرٛٮ۪تھ کانٛہہ چیٖز گژھِ، اگر یی تہِ صحیح آسہِ ہا، تیٚلہِ آسہِ ہا رسول اللہ صٲب أمِس تعلیٖم دِژمٕژ۔ یُس کتھ جایہِ چھُکھ کٕنکہٕ دانن پتہٕ، تہِ ٲسۍ زِ اندر رۄبس تُلہِ اتھٕ تھوٚد، چھُنہ؟ گوٚمُت حظ چھُ یُتھ، اگر کَنچی چھِ نِمٕژ، پتہٕ حظ چھُ آ، یِم چھِ واریاہ مسلہٕ۔ گِلافس چھُ پیوٗنٛت کھنٛڈ ژوٚٹمُت۔ جزاک اللہ۔ بسا اوقات چھُ، ییٚلہِ اِنسانس اللہ تعالیٰ ہس کٲنٛسہِ چھُنہ محروٗم آسان عقیٖدٕ نِش کرُن، أمِس چھُ باسان اوقات، یہِ گوٚو نا کُنہِ جایہِ۔ اکہِ دۄہ ٲسۍ أسۍ اتہِ أکِس لیکچرس ہسا یہِ ترجم کران، پتہٕ آو تٔمِس اکھ پٲکِستٲنی اکھ، تہٕ مولوی صٲب، شیخ، بہٕ اوسُس ترجم تٔمِس کران، دوٚپُن، وٕچھ حظ، أسۍ چھِ بعضی آستان گژھان، پتہٕ چھِ أسۍ اولاد منٛگان، پتہٕ اَسہِ چھُ بنان، اَسہِ چھُ بنان تہِ۔ یہِ چھِ وَنان، دوٚپُس، ہے، واریاہ چھِ مندر گژھان، تہِ ٲسۍ تِمن بنان۔ ہے، یہِ ما چھُ اَمہِ سۭتۍ بنیو وۄنۍ؟ اِنسانس چھُ اللہ تعالیٰ چھُ آسان بسا اوقات یہِ گُمرٲہی ژھٕنان کٔرِتھ۔ تۄہہِ سمجھان؟ یہِ عطا کرن وول کُس؟ اللہ۔ بیٚیہِ چھا کانٛہہ سوال؟ مگر وۄنۍ چھِ اَسہِ یِم تہِ چھِ کھڑا ییٚتٮ۪ن نفر تار، اَمہِ ورٲے تہِ چھِ یِم تہِ أڑۍ بِہِتھ تہِ۔ أسۍ تہِ کرو تۄہہِ دُعا، مگر تُہۍ تہِ کٔرۍزیو تۄہہِ دُعا۔ یہِ چھُ وٲجِب۔ یِمو یہِ انتظام تہِ کوٚر، یِم یور آیہِ، یِم ییٚتہِ کھڑا بِہِتھ تہِ چھِ، یہِ چھُو تۄہہِ وٲجِب۔ أسۍ چھِو درخواست کران، بہٕ وَنہٕ وۄنۍ فرض چھُو تۄہہِ کینٛہہ، مگر یِم تہِ تھٲیزِ، اَسہِ تہِ تھٲیزیو یاد۔ سون دُعا چھُ یِہوٚے، سانٮ۪ن کورٮ۪ن خٲطرٕ، بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، تۄہہِ بُزرگن، نوجوانن خٲطرٕ۔ اللہ تعالیٰ چھُ وَنان، پروردگارا، یِہُنٛد یہِ سفر کٔرۍزِ آسان۔ پروردگارا، ییٚمہِ مقصد خٲطرٕ یِم اہل و عیال تراوان، مُلک تراوان، تتھ مقصدس منٛز کٔرۍزِ کامیاب۔ پروردگارا، یِمن کٔرۍزِ قدمہٕ قدمہٕ پنٕنۍ معاونت۔ پروردگارا، ییٚمہِ سفرٕ خٲطرٕ یِم گژھنَے، یہِ مشقت برداشت کرنے، پروردگارا، پننہِ بارگاہہِ اندر تھٲیزِ قبوٗلیت۔ یِم یتھ مقامس پٮ۪ٹھ، یتھ جایہِ یہِ سوال کرنس، تتھ تھٲیزِ قبوٗلیت۔ پروردگارا، یِہُنٛد سفر کٔرۍزِ آسان۔ پروردگارا، یِم وُنیُک تام گٔمٕتۍ چھِ امہِ برونٛٹھ یا گٔمٕتۍ چھِنہٕ، پروردگار، تِمن کر یہِ عظیٖم سفر نصیٖب۔ پروردگارا، حج بیت اللہ کر نصیٖب۔ یِمن کوٚرمُت چھُ، تِمن کر بیٚیہِ اکہِ پھِرِ۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، سانٮ۪ن گۄنہن کر مغفرت۔ پروردگارا، سانہِ پریشٲنی کر دوٗر۔ رۄبا، چھُ مےٚ منٛگان، پروردگارا، یِمو ضلع انتظامیہ ییٚمہِ عظیٖم پروگرامُک یہِ اہتمام کوٚر، پروردگارا، یِہُنٛد دُنیا کر آباد، یِہُنٛد ٲخرت کر آباد۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگار چھِ منٛگان، پروردگارا، اگر یتھ حٲضری اندر کانٛہہ پریشان یا گرس اندر پریشان، تُہنٛزن نظرن اندر کانٛہہ پریشان، پروردگارا، سُہ کرن امہِ مصیبت تل آزاد، پریشٲنی تل آزاد۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.